اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ فرماوان امہِ پتہٕ ونان، واعلم ان علم الحلال والحرام علم شریف۔ وقال ایضا، ونان بیٚیہِ فرماوان چھِ یہِ تہِ کہِ الذی یجب علی الانسان من العلم ما لا بد له منه فی صلاته و اقامة دینه۔ ونان یُس ہسا واجب چھُ أکِس انسانس پٮ۪ٹھ علمہٕ أنٛدرٕ ہیٚچھُن، سُہ گوٚو سُہ چیٖز ییٚمہِ نِش نہٕ أمِس چارے چھُ کہِ پنٕنۍ نٮ۪ماز کِتھ پٲٹھۍ کرِ اور پنُن دیٖن کِتھ پٲٹھۍ تھاوِ یہِ قٲیِم، چھُنہ؟ توحیٖدس متعلق، شرکس متعلق، طہارتس متعلق، نٮ۪مازن متعلق، روزن متعلق، یعنی ییٖژاہ ہن أمِس کرٕنۍ چھَنہ عمل، تتھ متعلق گوٚژھ أمِس علم آسُن۔ یہِ چھُ واجب أکِس انسانس۔ یہِ چھُ أکِس انسانس کیٛاہ؟ اَسہِ چھا ییٖژاہ ہن؟ تھوڑا بہت چھِ أسۍ، ہے نا؟ اتھ متعلق چھِ اصل پٲٹھۍ زان حٲصِل کرٕنۍ۔ ونان، واعلم ان علم الحلال والحرام علم شریف۔ ونان، زان سا کہِ یُس حلال و حرامُک یہِ علم چھُنا، یہِ چھُ بڑٕ شرفہٕ وول علم۔ ومنه ما تعلمه فرض عین ومنه ما هو فرض کفایہ۔ اور امہِ علمہٕ منٛز چھِ أڑہن فرض عین اور أڑہن کیٛاہ چھِ؟ فرض کفایہ۔ چھا ٹھیٖک؟ گوٚو اس لیے فرض عین چھُ ہُے ییٚمہِ سۭتۍ اکھ انسان پنٕنۍ عبادات سیوٚد پٲٹھۍ ہیٚکہِ کٔرِتھ۔ اچھا، وقد نص العلماء على ان تعلمه افضل من نوافل العبادات۔ ونان علماء ہسا کوٚر کلیئرلی بیان کہِ علم حٲصِل کرُن ہسا چھُ نوافل عبادتو کھۄتہٕ افضل۔ منهم احمد و اسحاق، تِمو منٛز چھُ امام احمد اور امام اسحاق۔ وكان ائمة السلف يتوقون الكلام فيه تورعا۔ لیکن یِم سلفن ہٕنٛدۍ باقٕے امام ٲسمٕتۍ چھِ، تِم ٲسۍ اتھ متعلق بچان کلام کرنہٕ نِش۔ تِم ٲسۍ ونان بہتر چھُ احتیاطٕے کرُن، یِتھ پٲٹھۍ کیٛاہ ونو کہِ کیٛاہ چھُ افضل۔ لأن المتكلم فيه مخبر عن الله بأمره ونهيه ومبلغ عنه شرعه ودينه۔ کیٛازِ کہِ یُس ہسا اتھ بارس منٛز کلام کرِ، سُہ چھُ رۄبس متعلق خبر دِوان، تٔمۍ سٕنٛدِس حُکمس اور منہس متعلق، اور بیٚیہِ چھُ سُہ رۄبس متعلق تبلیغ کران تٔمۍ سٕنٛدِ شریعتُک، یعنی یُس وَنہِ کہِ یِتھ پٲٹھۍ ہسا چھُ۔ ٹھیٖک چھا؟ اتٮ۪ن ہیٚکہِ اکھ مطلب اتھ ٲسِتھ کہِ ییٚلہِ تِمن ونان أسۍ کہِ ساروی کھۄتہٕ افضل کیٛاہ چھُ، تِم ونان أسۍ کرو نہٕ اتھ منٛز کلام۔ اور دوٚیِم ہیٚکہِ ضمیٖر گٔژھِتھ کوکُن؟ أتھۍ حلال و حرام کِس مسلس کُن۔ ییٚلہِ تِمن حلال و حرامس متعلق اوس سوال یِوان پرٛژھنہٕ، تِم ٲسۍ ونان أسۍ نسا کرو نہٕ اتھ متعلق کلام۔ أسۍ کیٛازِ؟ یہِ چھُ فوراً ونان حرام۔ چھِنہ أسۍ ونان؟ تُہۍ وٕچھِو سلف کیٛاہ ٲسۍ کران۔ اچھا، بلکہِ وٕچھِو تُہۍ، أسۍ چھِنہٕ یتھ لایق تہِ کِہیٖنۍ کہِ أسۍ ونو اَسہِ چھَنہٕ پتہٕے۔ سُہ کُس؟ سُہ چھُ علماء ونان کہِ اَسہِ چھَنہٕ پتہٕے کانٛہہ مسلہٕ، اَسہِ چھُ ونُن، ہے، مےٚ کتھ چھُو پرٛژھان؟ بہٕ نہ چھُسو نہٕ سُہ، تۄہہِ ہا گوٚو کنفیوٗجن۔ چھُنہ ٹھیٖک؟ اگر تُہۍ زن نیٖہو کُنہِ جایہِ تہِ، اوس کُنہِ جایہِ خانٛدر چلان، تُہۍ نیٖہو، ہے، مہرازا آو، مہرازا آو، تُہۍ کیٛاہ ؤنِو؟ ہے، بہٕ نہ چھُس نہٕ سُہ۔ بہٕ درٛایوس ژۄچہِ ہن اننہِ دُکانس پٮ۪ٹھ۔ چھُنہ ونان سٲری، ہے، یہِ أتھی بے ہوش گژھِ، بہٕ روٚٹہوس مہراز سٕنٛدِ بدلہٕ۔ گوٚو تِتھَے پٲٹھۍ چھُ، ییٚلہِ أمِس سوال کانٛہہ پرٛژھِ، وَنٮ۪س، بہٕ چھُس نہٕ اَتھ لایق۔ ہُہ نہٕ لا ادری چھُ پوٚتُس کَتھ، سُہ چھُ کَم وَنان؟ سُہ چھُ علماء وَنان، ییٚلہِ تِمَن گۄڈٕ باقٕے چیٖز پَتہ آسان چھِ۔ اچھا، گوٚو کیٛاہ ووٚن اَسہِ؟ یا تہٕ ٲسۍ وَنان کہِ سلف کہِ أسۍ کَرو نہٕ اَتھ مُتعلِق کلام کِہیٖنۍ، نَتہٕ چھُ کَتھ حلال حرامَس مُتعلِق ٲسۍ تِم بَچان، تِم ٲسۍ احتیاط کَران، تِم ٲسۍ وَنان، نہ سا، یہِ چھُ اَسہِ، ییٚلہِ أسۍ کٲنٛسہِ وَنو، یہِ چھُ حرام، یہِ چھُ حلال، أسۍ چھِ أمِس وَنان کہِ یہِ چھُ رۄب فرماوان۔ تۄہہِ سمجھ یِوان؟ وكان ابن سيرين إذا سئل، وٕچھِو، ییٚلہِ ابن سیرین صٲبَس اوس سوال یِوان کرنہٕ، عن شيء من الحلال والحرام، حلال حرامس مُتعلق ییٚلہِ سوال اوس نا یِوان کرنہٕ، تغير لونه وتبدل، أمۍ سُنٛد رنٛگٕے اوس تبدیٖل گژھان، حتى كأنه ليس بالذي كان، زن تہِ نہٕ أمِس سۄ حالت روزٲنی ٲس یۄس أمِس اَمہِ برونٛٹھ ٲس۔ آوا سمجھ؟ تُہۍ چھِو نا وَنان، نہ، عمر بن الخطاب صٲبَس یَتھ چیٖزَس خٲطرٕ کیٛاہ شوٗرا ٲس پٮ۪وان بُلاوٕنۍ، آز چھُ کران مسجد ہٕنٛدِس پِلرَس تَل یہِ فٲصلہٕ۔ اصحابِ بدر ٲسۍ پٮ۪وان بُلاوٕنۍ ٲسۍ نا، آز چھُ یہِ کیٛاہ کران فٲصلہٕ؟ وَنان چھُ، یہِ اوس وَنان شیخ عثمان صٲب، آز چھُ ہر پِلرَس تَل آسان شیخ الاسلام۔ چھُنہ آسان؟ گوٚو اس لیے یہِ چھُنہٕ، تُہۍ وٕچھِو سلف کیٛاہ چھُ، منہج السلف۔ وقال عطاء بن السائب، وَنان عطاء بن السائب فرماوان، أدركت أقواما إن كان أحدهم ليسأل عن الشيء فيتكلم وإنه ليرعد۔ وَنان مےٚ ہسا وٕچھمٕتۍ چھِ کیٛاہ تِم لوٗکھ، ییٚلہِ تِمن سوال اوس یِوان پرٛژھنہٕ، تِمن ٲس تھرٕ تھرٕ وۄتھان۔ یُرعد یعنی مطلب ٹُو ٹرٛمبٕل، یَتھ أسۍ وَنان چھِ، تھرٕ تھرٕ ٲسۍ تِمن وۄتھان تَمہِ ساتہٕ، وۄنۍ کیٛاہ کَرو؟ وروي عن مالك أنه كان إذا سئل عن مسألة، وَنان امام مالک صٲبَس مُتعلِق چھُ آمُت رِوایت کرنہٕ، ییٚلہِ تِمن سوال اوس یِوان پرٛژھنہٕ، كأنه بين الجنة والنار، زَن تہِ سُہ جنتس اور جہنمس درمیان اوس آسان۔ اوس وَنان، وۄنۍ کیٛاہ وَنہٕ بہٕ؟ وكان الإمام أحمد شديد الورع في إطلاق لفظ الحرام والحلال أو دعوى النسخ۔ امام احمد اوس شدیٖد احتیاط کران حلال یا حرام وننس کُنہِ چیٖزس، یا ونُن کہِ یہِ چھُ منسوٗخ۔ ونحو ذلك مما يجسر عليه غيره كثيرا، یتھ پٮ۪ٹھ باقٕے ٲسۍ جسارت کران، تِم ٲسۍ جِگرٕ کران، تِم ٲسۍ وَنان، یہِ چھُ حرام، یہِ چھُ حلال، تَتھ وقتس منٛز، یا یہِ چھُ منسوٗخ، تِم ٲسۍ وَنان علمہٕ کِس بُنیادس پٮ۪ٹھ۔ لیکن امام احمد کیٛاہ اوس کران؟ سُہ اوس اَتھ مُتعلِق احتیاط کران۔ وأكثر أجوبته، ییٚلہِ تِمن سوال یی ہا پرٛژھنہٕ، تِم ٲسۍ جواب دِوان، أرجو، مےٚ چھِ اُمید کہِ یہِ آسہِ جٲیِز، مےٚ چھِ اُمید، أرجو، یا نَتہٕ اوس وَنان أخشى، یا مےٚ چھُ خوف کہِ یہِ گوٚژھ نہٕ آسُن حرام۔ سُہ اوس نہٕ وَنان یہِ چھُ حرام، سُہ اوس وَنان مےٚ چھُ خوف۔ اچھا، أو أحب إلي، یہِ ہسا چھُ مےٚ زیادٕ پسنٛد، یہِ ہسا چھُ مےٚ ناپسنٛد۔ سُہ اوس نہٕ وَنان حرام حلال، تِم ٲسۍ کھوژان۔ وكان هو ومالك وغيرهما يقولون كثيرا لا ندري۔ وَنان امام احمد، امام مالک اور باقٕے یِم علماء ٲسۍ تَمہِ ساتہٕ، تِم ٲسۍ کثرت سان وَنان لا ندری۔ ابن القیم صٲب چھُ وَنان اعلام الموقعینس منٛز، وَنان ییٚلہِ امام مالک صٲبَس وَنان سوال، موراکو پٮ۪ٹھ اوس آمُت، ووٚنُس سوال، امام مالک ووٚنُس لا ادری، ووٚنُس ہے بہٕ گژھٕ ہا وۄنۍ واپس یوٗتاہ دوٗرِ پٮ۪ٹھ، پَتہٕ وَنَکھ امام مالک صٲبَس ٲس نہٕ پَتہٕے، ووٚنُس آ تِمَن ؤنۍ زِ أمِس ٲس نہٕ، مالک ابن انسَس ٲس نہٕ پَتہ کِہیٖنۍ رحمتہ اللہ علیہ۔ تِمن ٲس نہٕ پتہ، توے چھِنہ ابن القیم صٲبن لیٚچھمٕژ یِہے کِتاب، ہاں، اعلام الموقعین یا اعلام الموقعین۔ کیازِ یِم علماء آسان چھِ، یِم چھِ آسان مۄہر ترٛاوَن وٲلۍ رۄبہٕ سٕنٛدِ طرفہٕ۔ ییٚلہِ یِم وَنان چھِ کٲنٛسہِ یہِ چھُ حلال، یہِ چھُ حرام، یِم چھِ أمِس مۄہر ترٛاوان، یہِ چھُ شریعتن ووٚنمُت حلال تہٕ حرام۔ یہِ چھُنہٕ لۄکٕٹ کَتھ آسان۔ اچھا، وَنان وۄنۍ گوٚو یہِ تہِ، یہِ تہِ چھُ ذِکرَس، گوٚو حلال حرام، یہِ اَتھ مُتعلِق پَرُن، شریعتَس مُتعلِق پَرُن، یہِ کیٛاہ چھُ؟ یہِ چھُ ذِکِر۔ یہِ کیٛاہ چھُ؟ وَنان وَمِن مَجالِسِ الذِّكْرِ أَيْضًا مَجَالِسُ الْعِلْمِ الَّتِي يُذْكَرُ فِيهَا تَفْسِيرُ كِتَابِ اللَّهِ أَوْ يُرْوَى فِيهَا سُنَّةُ۔ أسۍ ما ترٛاوو أتھی کانٛہہ؟ وَكَانَ أَحْمَدُ يَقُولُ ذَلِكَ فِي مَسْأَلَةٍ يَذْكُرُ لِلسَّلَفِ فِيهَا أَقْوَالًا عَدِيدَةً۔ کُنہِ ساتہٕ اوس امام احمد وَنان لا ندری، لا ادری کَمہِ ساتہٕ؟ ییٚلہِ کانٛہہ مسلہٕ کَرِ ہا امام احمد صٲب ذِکِر اور پَتہٕ کَرٕہَن سلفن ہٕنٛدۍ اقوال ذِکِر، وَنان وَيُرِيدُ بِقَوْلِهِ لَا أَدْرِي أَيْ الرَّاجِحَ الْمُفْتَى بِهِ مِنْ ذَلِكَ۔ امام احمد اوس وَنان اَمہِ پَتہٕ مےٚ چھُنہٕ پَتہ کِہیٖنۍ، مطلب مےٚ چھُنہٕ پَتہ کِہیٖنۍ یِمو اقوالو منٛز کُس چھُ زیادٕ مضبوٗط۔ تۄہہِ سمجھ یِوان؟ گوٚو کُنہِ ساتہٕ ٲسۍ یہِ تہِ وَنان۔ وَنان وَمِن مَجَالِسِ الذِّكْرِ أَيْضًا، اور ذِکرِچو مجالسو منٛز چھُ کیٛاہ یِوان؟ مَجَالِسُ الْعِلْمِ الَّتِي يُذْكَرُ فِيهَا تَفْسِيرُ كِتَابِ اللَّهِ أَوْ يُرْوَى فِيهَا سُنَّةُ رَسُولِ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ۔ وَنان ذِکرِ کیو مجالسو منٛز چھُ یہِ تہِ یِوان کہِ یَتھ منٛز ذِکر آسہِ یِوان کرنہٕ کیٛاہ؟ اللہ تعالیٰ سٕنٛز کِتابہِ ہُنٛد تفسیٖر اور نبی صلی اللہ علیہ وسلم ہٕنٛدۍ احادیث یَتھ منٛز رِوایت آسان یِوان کرنہٕ، یہِ تہِ چھِ ذِکرٕچ مجلس۔ فَإِنْ كَانَتْ رِوَايَةُ الْحَدِيثِ مَعَ تَفْسِيرِ مَعَانِيهِ، اگر حدیثٕچ رِوایت آسہِ آسان، اَتھ سۭتۍ آسہِ آسان تفسیٖر تہِ آمُت کرنہٕ، یعنی اَمیُک معنی سمجھاوُن، فَذَلِكَ أَكْمَلُ وَأَفْضَلُ مِنْ مُجَرَّدِ رِوَايَةِ أَلْفَاظِهِ۔ یہِ چھُ زیادٕ افضل کَمہِ کھۄتہٕ؟ اکھ اِنسان کرِ الفاظٕے یوت رِوایت، زیادٕ افضل کیٛاہ چھُ؟ یہِ آسہِ الفاظن ہٕنٛدۍ کیٛاہ وَنان؟ معانی۔ وَيَدْخُلُ فِي الْفِقْهِ فِي الدِّينِ كُلُّ عِلْمٍ مُسْتَنْبَطٍ مِنْ كِتَابِ اللَّهِ وَسُنَّةِ رَسُولِهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ۔ وَنان فقہس منٛز اور دیٖنس منٛز چھُ پرٛٮ۪تھ کانٛہہ سُہ علم دٲخل یُس کتاب و سُنت نِش اخذ آسہِ آمُت کرنہٕ۔ سُہ چھُ سورُے دیٖنس منٛز دٲخل۔ سواء كان من علوم الإسلام التي هي الأعمال الظاهرة والأقوال أو من علوم الإيمان التي هي الاعتقادات الباطنة۔ چاہے چھِ اسلام کیو علومو منٛز ٲسۍتن، یعنی ظٲہری عملو منٛز ٲسۍتن، یا چاہے عقیدٕ منٛز ٲسۍتن۔ وأدلة ذلك وبراهينه المقررة في الكتاب والسنة۔ اور اَمچہِ دلائل چھِ موجود کتھ منٛز؟ کتاب و سنتس منٛز۔ أو من علوم الإحسان، یا چاہے احسان کیو علومو منٛز ٲسۍتن، التي هي علوم المراقبة والمشاهدة بالقلب۔ احسانُک، وٕچھِو، اکھ گوٚو اسلامُک علم۔ اسلام کیٛاہ گوٚو؟ ظٲہری عمل یُس اکھ انسان کران چھُ۔ ایمان کیٛاہ گوٚو؟ دِلُک عقیٖدٕ یُس أکِس انسانس آسان چھُ۔ احسان کیٛاہ گوٚو؟ مراقبہ، یہِ تھاوُن یقیٖن کہِ رۄب چھُ مےٚ وٕچھان۔ یا تِتھ پٲٹھۍ رۄب سٕنٛز عبادت کرٕنۍ کہِ بہٕ چھُسن اللہ تعالیٰ وٕچھان۔ أسۍ ہٮ۪کو نہٕ رۄب وٕچھِتھ کینٛہہ، لیکن اَسہِ چھُ یہِ یقیٖن تھاوُن کہِ زَن تہِ چھُسن بہٕ اللہ تعالیٰ وٕچھان۔ ويدخل في ذلك علم الخشية والمحبة والرجاء والإنابة والصبر والرضا وغير ذلك من المقامات۔ اور اتھ علمس منٛز چھُ یہِ تہِ گژھان دٲخل، خشیت اللہ تعالیٰ سٕنٛز، ہاں، محبت رۄبہٕ سُنٛد، اُمید رۄبس سۭتۍ، رۄبس کُن جُکُن، صبر کرُن، رۄبس نِش رٲضۍ گژھُن۔ یِم سٲری مقامات چھِ کتھ منٛز دٲخل؟ علمس منٛز۔ تۄہہِ سمجھ یِوان، یہِ چھُنا علم؟ وۄنۍ اگر کُنہِ ساتہٕ مجلس منٛز کرو ذِکر خشیتُک، رۄبہٕ سٕنٛدِ خوفُک، یقیٖنُک، توکلُک، یہِ تہِ کیٛاہ چھُ؟ یہِ تہِ چھُ علم۔ رقائق، دِل نرمل والٮ۪ن چیٖزن ہُنٛد کرو ذِکر، سُہ تہِ کیٛاہ چھُ؟ سُہ چھُ علم۔ لیکن اَسہِ کیٛاہ باسان چھُ؟ علم گوٚو شاید یِہوٚے، الاصول من علم الاصول۔ ٹھیٖک چھا؟ الواضح فی اصول الفقہ، الورقات فی اصول الفقہ، چھُنا؟ نخبۃ الفکر اور باقٕے، ہاں، آج الرومیہ۔ أمِس چھُ باسان علم چھُ کیٛاہ؟ یُتھُے۔ أمِس چھِ تَگان فیلٕچ گردان، یہِ کیٛاہ چھُ؟ یہِ چھُ کیٛاہ؟ علمُک وٕنہِ، علم الآلہ، یِم چھِ اِنسٹرٛوٗمٮ۪نٛٹٕس، یہِ گوٚو نہٕ وٕنہِ، یہِ چھُ کیٛاہ وٕنہِ؟ یہِ چھُ وٕنہِ لۄکٹٮ۪ن لۄکٹٮ۪ن تماشَن سۭتۍ گِنٛدان۔ یہِ چھُ اَمہِ موٗجوٗب یِم اِنسٹرٛوٗمٮ۪نٛٹٕس حٲصِل کران تاکہِ یہِ کرِ استنباط کِتاب و سُنت نِش۔ پَتہٕ چھِ یِمنٕے اِنسٹرٛوٗمٮ۪نٛٹَن سۭتۍ زِندگی بھر روزان، چھُنہ؟ یہِ چھُ اصوٗل الفقہ سۭتۍ، حالانکہ اصوٗل الفقہس منٛز تہِ گژھن آسٕنۍ مٲہِر، لیکن پَتہٕ چھُنہ أمِس تہِ اصوٗل الفقہُک یُس مٲہِر آسہِ، تٔمِس تہِ کیٛاہ چھِ کَرُن؟ تٔمِس تہِ چھِنہ عمل کَرٕنۍ پوٚتُس۔ گوٚو اس لیے یِم سٲری چیٖز چھِ علمَس منٛز دٲخل۔ وكل ذلك قد سماه النبي صلى الله عليه وسلم في حديث سؤال جبرائيل له عنه دينا۔ وَنان اَتھ سٲرسٕے فرموو رسول اللہ علیہ الصلوۃ والسلام دیٖن۔ ییٚلہِ جبریل علیہ الصلوۃ والسلام سوال کرنہٕ خٲطرٕ گۄڈٕنیُک سوال کوٚر تٔمۍ اسلامس مُتعلق، دوٚیِم کَتھ مُتعلق کوٚرُن؟ اسلام، ایٖمانس، اور ترٛیٚیِم احسانس۔ اَتھ سٲرسٕے فرموو پوٚتُس رسول اللہ علیہ الصلوۃ والسلام، یہِ چھُ دیٖن۔ أسۍ چھا کران، یُتھُے أسۍ نٮ۪مازن خٲطرٕ کھڑا گژھان چھِ، أسۍ چھا وَنان کہِ اَسہِ گوٚژھ دھیان روزُن نٮ۪مازِ کُن، اَسہِ ہسا چھُ رۄب وٕچھان؟ یہِ چھُ اَسہِ روزان خیال۔ زیادٕ سے زیادٕ روزِ سورۃ الفاتحہس تام گۄڈٕنِچ رکعت ہٕنٛدِس۔ چھُنہ روزان؟ نہ، چھِ دَپان، وَلہٕ وٲج نَکھٕ۔ یہِ تہِ چھُنہ علمٕے، اَتھ پٮ۪ٹھ تہِ چھِنہ کوٗشِش أکِس اِنسانَس کَرٕنۍ، مگر أسۍ چھِنہٕ یہِ کوٗشِش کَران۔ أسۍ چھِ وَنان، یہِ گوٚو وۄنۍ، یوٗتاہ مہٕ ؤنِو سَکھ کِہیٖنۍ تہِ۔ فالفقه فيه من الفقه في الدين۔ وَنان اس لیے اَتھ سٲرسٕے بارَس منٛز کیٛاہ؟ فہم حٲصِل کَرُن، یِہوٚے چھُ دیٖنُک فہم۔ ومجالسه من أفضل مجالس الذكر۔ وَنان یِم اَمچہِ مجالس چھِ آسان، یِم چھِ ذِکرٕچو افضل مجالسو اندرٕ، التی ہی من ریاض الجنہ، یِمے چھِ تَمہِ ریاض الجنہُک حصہٕ، ییٚمہِ منٛز رسول اللہ علیہ الصلوۃ والسلام فرموو، اَمہِ منٛز کٔرۍزیو حٲصِل۔ وہی افضل من مجالس ذکر اسم اللہ بالتسبیح والتحمید والتکبیر، لأنها دائرة بین فرض عین او فرض کفایة، والذکر المجرد تطوع محض۔ پوٚر نا یوٚتام تہِ؟ یِم ہسا یِم ذِکرٕچ مجلس چھِنہ آسان، حلال حرام یَتھ منٛز ہیٚچھنہٕ یی اور باقٕے مسائل یِن ہیٚچھنہٕ، یِم چھِ افضل ہُمو ذِکرٕچو مجالسو کھۄتہٕ۔ تسبیح، تحمید اور کیٛاہ؟ یہِ حظ یہِ تکبیر اللہ تعالیٰ سُنٛد۔ کیٛازِ؟ یُس یہِ علم چھُنہ، یہِ فہم حٲصِل کرُن، یہِ تہِ چھُ یا فرض کفایہ، نتہٕ چھُ فرض عین، اور ہُہ چھُ آسان کیٛاہ؟ نفل۔ اکثر چھُ تَمہِ منٛز کیٛاہ؟ نفل۔ اَمہِ علاوٕ گوٚو تِم ذِکر ترٛاوو أسۍ، سُہ ذِکر چھُ ضروٗری کرُن، تَمہِ سۭتۍ گژھِ أکِس اِنسانَس ایمان مضبوٗط، تَمہِ سۭتۍ گژھِ پَتہٕ أمِس اللہ تعالیٰ سُنٛد فضل حٲصِل۔ وَنان، وقد دخل بعض السلف، وٕچھِو، یہِ چھُ اَصٕل واقعہ۔ وَنان، اَکہِ ساتہٕ ہسا ژاو سلفو منٛز اَکھ شخص مسجد البصرہ، یہِ ژاو بصرہٕچ مسجد منٛز۔ فرأى فيه حلقتين، أمۍ وٕچھ اَتہِ زٕ گرُپ، اَکھ سٔرکٕل تہٕ بیٛاکھ۔ في إحداهما قاص، أکِس سٔرکٕلَس منٛز اوس اَکھ قٕصہٕ گوٚو، سُہ اوس وَنان تِمَن کہانی، کیٛاہ اوس وَنان؟ سٹوری حظ۔ پَتہٕ ییٚلہِ أسۍ فلٲنۍ علاقَس منٛز گٔے، تَتہِ گوٚو یِتھ پٲٹھۍ چیٖز، تِمَن دۄہَن ٲس آسان قٕصہٕ گوٚو، سٹوری ٹیلٲرٕس ٲسۍ آسان۔ وفي الأخرى فقيه، اور بیٚیِس مجلس منٛز اوس اَکھ فقیہ، يعلم الفقه، یہِ اوس ہیٚچھناوان لُکَن فہم دیٖنُک۔ ہاں، فصلى ركعتين، أمۍ پَرِ زٕ رکعت۔ کیٛاہ پَرِ؟ واستخار الله، أمۍ کوٚر رۄبَس استخارٕ۔ تُہۍ چھِو أسۍ کران اَتھ مُتعلِق تہِ استخارٕ۔ یُتھُے تُہۍ ؤرک شاپَس منٛز آیو، تۄہہِ کوٚروٕ استخارہ گۄڈٕ؟ اَتھ منٛز چھُنہ استخارہ کَرُن۔ آوا سمجھ؟ اچھا، أمۍ کوٚر استخارٕ۔ في الجلوس إلى إحداهما، أمۍ ووٚن، بہٕ کَتھ ہِوِس مجلسَس سۭتۍ بیٚہمہٕ؟ ہُہ چھُ وَنان سٹوریٖز، تَتھ منٛز چھِ نصیٖحت، یہِ چھُ فقہ وَنان اَتھ منٛز، یہِ چھُ ہیٚچھناوان۔ وَنان، فنعس، أمِس کھٔژ، أتھۍ سۭتۍ آیہِ أمِس نِندرِ ٹھۄل۔ یہِ چھُنہٕ ضروٗری اَکھ اِنسان وٕچھِ خواب، بہرحال کُنہِ ساتہٕ ہیٚکہِ وٕچھِتھ تہِ۔ فرأى في نومه قائلا، أمۍ وٕچھ خوابَس منٛز کُس تام شخص أمِس وَنان، أوقد سويت بينهما؟ ژےٚ گٔنٛزرٲیتھا یِم برابر یِم زٕ مجلس، تَوَے کوٚرُتھ استخارہ۔ اَتھ نَے استخارہٕے اوس نہٕ کَرُن، ژےٚ پَتہ چھے کہِ خٲرٕچ مجلس کۄس چھےٚ؟ فقہٕچ مجلس، ژےٚ کَتہِ اوسُے استخارہ کَرُن؟ استخارہ چھِ تَمہِ ساتہٕ کَران ییٚلہِ ژےٚ کیٛاہ؟ دۄنوَے آسنَے برابر۔ ٹھیٖک چھا؟ إن شئت أريناك مقعد جبرائيل عليه السلام من فلان، يعني الفقيه الذي يعلم العلم۔ اگر أسۍ یژھو، خوابس منٛز آو أمِس وننہٕ، أسۍ ہاوو نہٕ ژےٚ، یعنی زن تہِ چھُ أمِس نِش کُس بِہِتھ؟ جبریٖل علیہ الصلوۃ والسلام، یُس یہِ لُکن دیٖن ہیٚچھناوان چھُ۔ کیٛازِ یہِ چھُنہ ہیٚچھناوان تی، یہِ ہٮ۪تھ جبریٖل علیہ الصلوۃ والسلام آو۔ تۄہہِ سمجھ یِوان؟ گوٚژھ تی ووٚنُس، ژےٚ کتھ کوٚرُتھ استخارہ، کیٛازِ کوٚرُتھ؟ چھُنہ زبردست کتھ؟ وسنذكر فيما بعد۔ یہِ گٔے تِژھٕے کتھا، ہا؟ کانٛہہ وَنہِ، بہٕ گژھٕ آز کرکٹ وٕچھنہِ کِنہٕ مسجد منٛز گژھو واز بوزنہِ؟ یہِ کرِ استخارہ۔ وسنذكر فيما بعد النصوص الدالة على فضل العلم على أنواع العبادات من الذكر وغيره إن شاء الله۔ وَنان أسۍ ہسا کرو پتہٕ برونٛٹھ کُن ذِکر کینٛہہ نصوٗص، یِم دلالت چھِ کران علمٕچ فضیلت باقین عباداتن پٮ۪ٹھ، ذِکر ٲسۍتن اور باقٕے نوافل ٲسۍتن، تتھ منٛز چھِ علمٕچ کیٛاہ فضیلت۔ لیکن سُہ علم گوٚژھ آسُن أمۍ رۄب سٕنٛدِ خٲطرٕ حٲصِل کوٚرمُت اور بیٚیہِ سُہ علم تہِ گوٚژھ أمۍ آسُن عملہِ خٲطرٕ کوٚرمُت حٲصِل۔ مثال، أسۍ زن آسو بلوغ المرام پران، اتہِ پوٚر اَسہِ حدیث، ییٚلہِ ہسا اذان بوٗزِو، تِمے الفاظ ؤنِو سا یِم مؤذنن ؤنۍ۔ وۄنۍ دِژٕکھ پتہٕ اذان، اَسہِ ووٚن وٕنکیٚس تہِ کرو أسۍ علم حٲصِل، أسۍ دِمو نہٕ اذانہِ جواب کِہیٖنۍ، مۄکلیو نا تیٚلہِ، اَسہِ نے کوٚرُے نہٕ تَمہِ خٲطرٕ علم حٲصِل، ییٚمہِ خٲطرٕ یہِ کرُن اوس۔ عملہِ خٲطرٕ، تیٚلہِ ما کر اَسہِ عمل کِہیٖنۍ، گوٚو یہِ گوٚژھ گژھُن۔ گوٚو غرض چھُ، یہِ چھُ اَتٮ۪ن اَسہِ تران فِکرِ۔ وكان زيد بن أسلم من جلة علماء المدينة۔ وَنان زید بن اسلم ہسا اوس مدیٖنہٕ کیو بڑیو علماہو منٛز۔ وكان له مجلس في المسجد۔ أمِس ٲس مسجد منٛز کیٛاہ مجلس آسان، یَتھ منٛز یہِ پرناوان اوس۔ يذكر فيه التفسير والحديث والفقه وغير ذلك۔ یہِ اوس اَتہِ تفسیٖر پرناوان، حدیث اور فقہ اور باقٕے۔ فجاء إليه رجل فقال له، أمِس نِش آو اکھ شخص، ووٚننس، إني رأيت بعض أهل السماء، مےٚ ہسا وٕچھ کیٛاہ، خوابس منٛز ہیٚکہِ نا اکھ اِنسان وٕچھِتھ؟ إني رأيت، اَتٮ۪ن چھُ یہِ خوابس منٛز، مےٚ ہسا وٕچھ کینٛہہ آسمان وٲلۍ، وهو يقول لأهل هذا المجلس، سُہ ہسا اوس ییٚمہِ مجلس کٮ۪ن لُکن ونان، هؤلاء، یعنی یِمن بارس منٛز اوس سُہ ونان، هؤلاء في روضات الجنات آمنون، ہے، یِم ہسا چھِ جنت کٮ۪ن باغن منٛز امنہٕ سان۔ ثم أراه أنزل على أهل المجلس حوتا طريا ووضعه بين أيديهم۔ مےٚ ہسا وٕچھ خوابس منٛز، یُس یہِ آسمان کُس تام شخص اوس، فرشتہٕ یا کانٛہہ، خواب وٕچھ أمۍ۔ أمۍ ہسا أنۍ یعنی تر و تازہ گاڈ اکھ أنۍ أمۍ، أمۍ ترٲو یتھ مجلس برونٛٹھ کنہِ۔ فجاء إليه رجل فقال له، اور پتہٕ آو بیٛاکھ شخص، ووٚنُس، مےٚ وٕچھ، إني رأيت النبي صلى الله عليه وسلم، مےٚ ہسا وٕچھ خوابس منٛز کُس؟ نبی صلی اللہ علیہ وسلم، وأبا بكر وعمر، ابو بکر اور عمر رضی اللہ عنہما، خرجوا من هذا الباب، تِم درٛاے ییٚمہِ دروازٕ، والنبي صلى الله عليه وسلم، اور بیٚیہِ نبی صلی اللہ علیہ وسلم ٲسۍ تِمن فرماوان، انطلقوا بنا إلى زيد، ؤلِو سا أسۍ گژھو کٔمِس نِش؟ زید ابن اسلم سٕنٛدِ مجلس منٛز۔ اچھا، نجالسه ونسمع حديثه۔ خوابس منٛز وٕچھ مےٚ کہِ یِمو ووٚن، أسۍ بیٚہمو زید ابن اسلم صٲبنہِ مجلس منٛز، أسۍ بیٚہمو، أسۍ بوزو حدیث۔ فجاء النبي صلى الله عليه وسلم حتى جلس إلى جنبك فأخذ بيدك۔ اور نبی صلی اللہ علیہ وسلم آیہِ، تِم حظ بیٖٹھۍ تۄہہِ دٔچھنہِ طرف، یعنی اَکہِ طرفہٕ، اور تِمو کوٚر تُہنٛدِس اَتھس تھپھ۔ فلم يبق زيد بعد هذه الرؤيا إلا قليلا حتى مات رحمه الله۔ وَنان پَتہٕ گٔے کینٛہٕے دۄہ تہٕ زید بن اسلم گُزریو۔ چھُنہ آسان کُنہِ ساتہٕ خوابَس منٛز چھُ یِوان اِشارٕ دِنہٕ، چھُنہ خواب، مومِن سُنٛد خواب چھُ آسان نبوت کیو 46 حصو منٛز اَکھ حصہٕ۔ مومِن سُنٛد خواب چھِ بشارت آسان۔ گوٚو اَتہِ آو أمِس دِنہٕ، اَتھ منٛز ٲس بشارت۔ گوٚو یہِ اوس نہ فقہ، دیٖنُک فہم یعنی ہیٚچھناوان لُکَن، اللہ تعالیٰ ہَن کٔر أمِس یہِ رٕژ عطا۔ ٹھیٖک چھا؟ ومع ما ذكرنا من تفضيل العلم على القصص فالعالم لا يستغني أحيانا عن موعظة الناس والقصص عليهم۔ وٕچھِو، ییٚتٮ۪ن چھُ أمۍ کوٚرمُت ابن رجب صٲبَن ذِکِر، وَنان، اَسہِ کوٚر ذِکِر کہِ علمٕچ چھِ فضیٖلت سٹوریَن پٮ۪ٹھ۔ اگر کانٛہہ یِتھَے پٲٹھۍ قٕصہٕ وَنہِ، لیکن عالم ہسا چھُ کُنہِ ساتہٕ بے نیاز، چھُنہٕ سُہ اَمہِ نِش کہِ سُہ چھُ کُنہِ ساتہٕ وعظ و نصیحتَس منٛز کیٛاہ کران، کانٛہہ قٕصہٕ تہِ ذِکِر، سُہ گژھِ مگر صحیح آسُن۔ وإزالة القسوة عن قلوبهم، وعظ کرنہٕ خٲطرٕ چھُ یہِ کیٛاہ، یِہٕنٛز قسوت، یِہٕنٛز دِلٕچ سختی دوٗر کرنہٕ خٲطرٕ کیٛاہ چھُ یہِ کران؟ کُنہِ ساتہٕ رعب داب یِمن کران اور باقٕے، یَتھ منٛز نہٕ زیادٕ یہِ پَتہٕ قرآن سُنت ذِکِر کران چھُ کِہیٖنۍ، یعنی چھُ تِمن رعب کران، تُہۍ کیٛازِ چھِو یِتھ پٲٹھۍ کران، چھُنہ؟ اس لیے کُنہِ ساتہٕ چھُ آسان اَمیُک ضروٗرت۔ بالتذكير بالله وأيامه، یہِ چھُ یِمن پاوان یاد کیٛاہ؟ اللہ تعالیٰ سٕنٛدِ ذٔریعہٕ اور بیٚیہِ ہسٹری ہٕنٛدۍ یِم واقعات گٔمٕتۍ چھِ تِمو ذٔریعہٕ۔ فإن القرآن يشتمل على ذلك كله، کیٛازِ قرآنس منٛز چھِنہ آمٕتۍ یِم سٲری واقعہ، پٔتمٮ۪ن قومن کیٛاہ گوٚو۔ والفقيه العالم حقا هو من فهم كتاب الله واتبع ما فيه۔ وَنان حقیٖقی عالم اور فقیہ چھُ سُہ یُس کیٛاہ؟ رۄب سٕنٛز کِتاب سمجھِ اور تَتھ کَرِ فالو، یہِ تَتھ منٛز چھُ۔ گوٚو یُتھُے رۄب سٕنٛز کِتاب سمجھِ، اَتھ منٛز چھِنہ قٕصہٕ تہِ آمٕتۍ بیان کرنہٕ، گوٚو یہِ تہِ ہیٚکہِ کُنہِ ساتہٕ لُکن کانٛہہ سٹوری ؤنِتھ، یُس مثال کے طور پر أزکہِ دُنہِچ سٹوری، یعنی آز فلٲنۍ جایہِ ہسا گوٚو یِتھ پٲٹھۍ، مثال لاس اینجلسس منٛز ہسا لوٚگ کیٛاہ؟ نار لوٚگ، اَسہِ کیٛاہ سبق چھِ اَمہِ تَل مِلان؟ چھُنہ، یوٗتاہ سُپر پاور آسہِ کانٛہہ مُلُک، پَتہٕ چھُ اَتہِ چھُنہٕ پوٚتُس کیٛاہ؟ ییٚلہِ رۄب سٕنٛدِ طرفہٕ کانٛہہ آزمٲیِش یِوان چھِ، اَتہِ چھُنہٕ نہ پَتہٕ آسمانَس أکِس اِنسانَس نَرِ پِلان اور نہ چھِ زٔمیٖنَس زنٛگ پِلان۔ نَتہٕ یوٗتاہ چھُنہ ٹیکنالجی منٛز فٔسٹ ورلڈ کنٹریز، یعنی یِم باقٕے مُلُک چھِ آسان، تِم چھِ مان مان کران کہِ أسۍ تہِ واتہو اَتھ لیولہِ، لیکِن تِمو ہیوٚک نہٕ اَتھ مُقابلہٕ کٔرِتھ۔ وُنہِ تہِ گوٚو نہٕ شاید سُہ ژھٮ۪تہٕ، چھُنہ وُنہِ تہِ گژھان سُہ بیٚیہِ پھٔہلان، تِم چھِنہٕ ہٮ۪کان تَتھ کٔرِتھ۔ تۄہہِ سمجھ یِوان؟ یہِ گوٚو معموٗلی اَکھ، یہِ ہوو اللہ تعالیٰ ہَن اَسہِ نِشٲنی۔ ہٮ۪کو أسۍ یہِ نصیحت حٲصِل کٔرِتھ، یہِ چھُنہ قٕصہٕ اَکھ، یہِ چھُنہ اَکھ واقعہ، گوٚو یِتھ پٲٹھۍ ہیٚکہِ اَکھ اِنسان، کیٛازِ رۄب تہِ چھُ یِم چیٖز ذِکِر کران۔ كما قال علي رضي الله عنه، وَنان یِتھ پٲٹھۍ علی رضی اللہ عنہ فرماوان، الفقيه حق الفقيه من لا يقنط الناس من رحمة الله۔ وَنان پٔزۍ پٲٹھۍ فقیہ ہسا چھُ سُہ یُس نہٕ لُکن مایوس آسہِ رۄب سٕنٛدِ رحمت نِش کران، ولا يرخص لهم في معاصي الله، اور مگر رۄب سٕنٛدِ نافرمٲنی ہُنٛد رخصت تہِ آسٮ۪کھ نہٕ دِوان، ولا يدع القرآن رغبة عنه إلى غيره، اور یہِ آسہِ نہٕ قرآن أتھی ترٛاوان اور یہِ آسہِ باقین چیٖزن کُن رغبت۔ ما چھِ؟ مثال، أسۍ کیٛاہ چھِ پران؟ أسۍ کیٛاہ پران چھِ وٕنکیٚس؟ أسۍ چھِنہ یہِ رسالہٕ پران، لیکن یہِ کَمہِ کِس شرحس منٛز چھُ؟ یہِ چھُ حدیث کِس شرحس منٛز۔ اور اَتھ منٛز چھُ قرآن چہِ آیتہِ تہِ۔ لیکن یہِ وَنہِ یِمن، بہٕ پرناوو تُہۍ بدل کانٛہہ۔ مثال کے طور پر، بہٕ پرناوو تُہۍ کِتاب آز ڈِجِٹل مِنِملِزم۔ چھُنہ، مےٚ کوٚر نا بیٛاکھ ایڈوَرٹایز آز وۄنۍ۔ ٹھیٖک چھا؟ ڈِجِٹل مِنِملِزم ہسا پرناو، پتہٕ لیکھٕ بہٕ یَتھ منٛز دۄہَے دۄہَے، آز ہسا پرو أسۍ بیٛاکھ کِتاب، آز ہسا پرو أسۍ بیٛاکھ کِتاب، ٹایم مینیجمنٹ، فلٲنۍ۔ أمۍ ترٛووہس رۄب سٕنٛز کِتاب کیٛاہ؟ أتھی۔ نہ، یہِ چھُنہٕ ٹھیٖک۔ اس لیے فقیہ چھُ سُہ یُس نہٕ یِمن مایوس تہِ کرِ رۄب سٕنٛدِ رحمت نِش کِہیٖنۍ، اور گۄنہن ہُنٛد اِجازت، گۄنہن پٮ۪ٹھ اُبہرٮ۪کھ تہِ نہٕ کِہیٖنۍ، ہا، وَنٮ۪کھ کہِ رۄب سٕنٛز رحمت چھِ وسیع اور کٔرِو سا یِم گۄناہ گژھنو تِم، نہ تہِ تہِ کرِ نہٕ کِہیٖنۍ، اور رۄب سٕنٛز کِتاب تہِ آسہِ نہٕ یہِ پتھ کُن پسہِ پُشتہٕ ترٛاوان۔ وقد كان النبي صلى الله عليه وسلم يتخول أصحابه بالموعظة أحيانا۔ وَنان نبی صلی اللہ علیہ وسلم ٲسۍ کیٛاہ کران؟ پننٮ۪ن صحابن کیٛاہ کران؟ کُنہِ ساتہٕ نصیحت کران، تدرج سان، دۄہے دۄہے ٲسۍ نہٕ کران، تِم ٲسۍ وقتاً فوقتاً کران۔ خشية السآمة عليهم، ییٚمہِ خوفہٕ کہِ یِمن کیٛاہ گوٚژھ؟ یعنی تنگ گٔژھۍ نہٕ یِم گژھٕنۍ، بور گٔژھۍ نہٕ یِم گژھٕنۍ۔ تَوَے سمجھ، تُہۍ زَن ؤنِو وۄنۍ تیٚلہِ کَتھ کوٚر اَسہِ یوٗتاہ بوٚڑ ورک شاپ؟ أسۍ ہے بور گژھو یَتھ منٛز۔ لیکن اَکہِ ساتہٕ کوٚر رسول اللہ علیہ الصلوۃ والسلام، گٔے فجر نٮ۪مازِ کھڑا، کھٔتۍ خطبہٕ دِنہٕ خٲطرٕ۔ ظہرَس ؤتھۍ واپس۔ کیٛاہ ؤتھۍ؟ ظہر نٮ۪ماز پٔرٕکھ، کھٔتۍ خطبہٕ دِنہٕ خٲطرٕ۔ عصرَس ؤتھۍ واپس۔ عصر نٮ۪ماز پٔرِکھ، کھٔتۍ خطبہٕ دِنہٕ خٲطرٕ۔ مغربَس ؤتھۍ واپس۔ مغرب نٮ۪ماز پٔرٕکھ، کھٔتۍ خطبہٕ دِنہٕ خٲطرٕ۔ عشاءَس ؤتھۍ واپس۔ راوی وَنان، تِمو کوٚر سورُے ذِکِر، یہِ کیٛاہ سا قیامتَس تام گژھن وول چھُ۔ پَتہٕ ییٚمِس یاد روٗد تہٕ تٔمِس روٗد یاد۔ تۄہہِ سمجھ یِوان؟ بس تی غرض چھُ، کُنہِ ساتہٕ چھِ آسان، لیکن یِم گژھن نہٕ دۄہے یِم مجلس۔ اگر تۄہہِ دۄہے تھاوو سَتوٕنی دۄہَن یِمَے، تیٚلہِ کیٛاہ کٔرِو؟ تۄہہِ آو سمجھ؟ گوٚژھ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ، یعنی وقتاً فوقتاً، یعنی یِم صحابن نصیحت۔ چھُنہ اَمیُک تہِ، تَوَے، یعنی اگر قرآن پَرِ اَکھ اِنسان یا کانٛہہ چیٖز چھُ تُہۍ یاد کران، اگر باسیو اِنسانَس باسان ہیوٚتنَس تنگ گژھُن، أمِس کیٛاہ پَزِ تھاوُن؟ پِژھ کھنٛڈَس وَٹہِ اور نیرِ تھوڑا شاہ کھالہِ، ہاں، یِتھ پٲٹھۍ أسۍ وٕنی تُہۍ یَلہٕ ترٛاوو پِژھ کھنٛڈَس۔ چھُنہ ٹھیٖک؟ گوٚو تَمہِ سۭتۍ چھُ کیٛاہ گژھان؟ پَتہٕ چھُ یہِ چاک و چوبند گٔژھِتھ بیٚیہِ واپس یِوان۔ یہِ توٚرا فِکرِ یوٚتَن تام؟ کیٛاہ پوٚر اَسہِ؟ کیٛاہ اوس اَسہِ؟ حدیث کیٛاہ چھُ اَسہِ؟ من سلك طريقا يلتمس فيه علما سلك الله به طريقا إلى الجنة، یا سهل الله له به طريقا إلى الجنة۔ یُتُے پوٚر نا اَسہِ وٕنہِ؟ وَنان قوله صلى الله عليه وسلم، وإن الملائكة لتضع أجنحتها لطالب العلم رضا بما يصنع۔ اور فرشتہٕ ہسا چھِ پننہِ پکھٕ بِچھاوان طالب علمس خٲطرٕ، تٔمِس سۭتۍ رضامندی، یعنی ہٲوِتھ یہِ کینٛژھا سُہ کران چھُ۔ اتھ ایکشنس پٮ۪ٹھ، یُس یہِ علم چھُ طلب کران، اتھ سۭتۍ رضامندی ہُنٛد اظہار کٔرِتھ کیٛاہ چھِ تِم پنٕنۍ پر بِچھاوان أمۍ سٕنٛدِ خٲطرٕ۔ فرماوان، خرج ابن ماجہ من حدیث زر ابن حبیش انہ قال اتیت صفوان بن عسال۔ یہِ پوٚر اَسہِ اوٚتن تام تہِ، ہا؟ وَنان، بہٕ ہسا آس صفوان ابن عسالس نِش، فقال رضی اللہ عنہ، فقال ما جاء بک؟ تِمو ووٚن مےٚ، ژٕ کیٛاہ کرنہِ آکھ؟ ژٕ کَمہِ چیٖزن اوٚننکھ؟ قلت اطلب العلم، مےٚ ووٚن، بہٕ حض آس علم طلب کرنہٕ خٲطرٕ۔ قال فانی سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ ہسا بوٗزمُت چھُ رسول اللہ علیہ الصلوۃ والسلام فرماوان، ما من خارج یخرج من بیتہ فی طلب العلم الا وضعت لہ الملائکۃ اجنحتہا رضا بما یصنع۔ چھُنہٕ کانٛہہ طالب علم، چھُنہٕ کانٛہہ نیرن وول یُس طلب علم خٲطرٕ نیرِ پننہِ گرٕ منٛز نٮ۪بر، سوائے کہِ فرشتہٕ چھِ تٔمۍ سٕنٛدِ خٲطرٕ پنٕنۍ پر بِچھاوان۔ اچھا، وخرجہ الترمذی وغیرہ موقوفا علی صفوان۔ اور امام ترمذی اور باقیو چھُ اوٚنمُت یہِ صفوانسٕے پٮ۪ٹھ موقوف، مطلب، یعنی یہِ چھُکھ ووٚنمُت کہِ اَسہِ چھُ کٔمۍ سُنٛد قول؟ صفوان رضی اللہ عنہ سُنٛد۔ لیکن یہِ چھُ مرفوعاً تہِ ثٲبت، یعنی یہِ چھُ رسول اللہ علیہ الصلوۃ والسلام نِش ثٲبت۔ وقد اختلف الناس فی تأویل وضع الملائکۃ اجنحتہا۔ وَنان لوٗکَن گوٚو اختلاف، یعنی علماہو ووٚن، یہِ کیٛاہ مطلب گوٚو کہِ فرشتہٕ چھِ پر بِچھاوان، فرشتہٕ چھِ پر پنٕنۍ پکھٕ پننہِ پتھر تھاوان، یہِ کیٛاہ مطلب گوٚو؟ وَنان، فمنہم من حملہ علی ظاہرہ۔ اَڑیو کوٚر یہِ محمول ظاہرس پٮ۪ٹھ۔ ووٚنُکھ، وان المراد فرش الاجنحۃ وبسطها لطلاب العلم لتحملهم علیہا الی مقاصدهم من الارض التی یطلبون فیہا العلم اعانۃ لهم علی الطلب وتیسیرہ علیہم۔ وَنان اَڑیو ووٚن یہِ، اَڑیو علماہو ووٚن، یہِ چھُ حقیٖقتس منٛز۔ رسول اللہ علیہ الصلوۃ والسلام فرموو، فرشتہٕ چھِ پر بِچھاوان، تِم چھِ پٔزی پٲٹھۍ پننہِ پکھٕ تھاوان پتھر، تاکہِ تِم تُلن طالب علمن یِمن پکھن پٮ۪ٹھ اور تِمن کیٛاہ، تِمن واتناون تتھ علمس تام یُس تِم طلب چھِ یژھان کرُن۔ اور تِہنٛدِ خٲطرٕ کرن کیٛاہ، اتھ منٛز مدد تِمن اور بیٚیہِ بناونکھ آسان یہِ وتھ۔ کیٛازِ رسول اللہ علیہ الصلوۃ والسلام فرموو، اسہِ چھُ اتھ پٮ۪ٹھ کیٛاہ، ایمان، أسۍ کرو نہٕ اتھ بدل کانٛہہ معنی۔ تِمو ووٚن، یِہوٚے ہسا چھُ اتھ۔ آوا سمجھ؟ گوٚو نا ٹھیٖک؟ وٕچھِو تُہۍ، أڑۍ ٲسۍ خطرناک یِم مُلحِد، وٕچھِو تِمو کیٛاہ کوٚر۔ وَنان، وقد سمع هذا الحديث بعض الملحدين۔ یِم ہسا بعض مُلحدیٖن ٲسۍ ہا، یِم اِنکار کرن وٲلۍ ٲسۍ رۄبس، تِمو ہسا بوٗز یہِ حدیٖث۔ یا یِم عقل پرست اور باقٕے ہا، عقلی پوٗجا کران چھِ تِمو۔ فقال لطلبة العلم۔ أمۍ بوٗز نا کہِ فرشتہٕ چھِ بِچھاوان پکھٕ۔ أمۍ ووٚن یِمن طالب علمن، "ہے، ارفعوا ارجلکم عن اجنحة الملائکة فلا تکسروها۔" ہے، پنٕنۍ کھۄر تُلِو تھوٚد، یِمن فرشتن مہٕ پھٕٹرٲیِو پکھٕ۔ کوٚر نا أمۍ مذاق؟ یستہزئون بذلک، یِم ٲسۍ اتھ کیٛاہ کران؟ مذاق۔ فما زال من موضعه حتى جفت رجلاه وسقط۔ یہِ اوس أتھی یہِ ونٲنی، أمِس ہوٚکھۍ یِم دۄنوَے کھۄر تہٕ پیوٚو ؤسۍ۔ پیوٚو ؤسۍ۔ چھُنہ مذاق گژھِ نہٕ کرُن، دیٖنس چھُنہٕ مذاق کرُن۔ آ سمجھ؟ وروی عن آخر، ونان بیٚیِس متعلق آمُت چھُ، یُتھُے تٔمۍ بوٗز نا یہِ حدیث، تٔمۍ ووٚن، "لأکسرن اجنحة الملائکة۔" ہے، از سا پھٕٹراوٕ بہٕ یِمن کیٛاہ؟ فرشتن پھٕٹراوٕ بہٕ پکھ۔ فصنع له نعلا وطرقها بمسامير كثيرة۔ أمۍ بنوو پانس کھۄربان، تتھ تھٲوِن گُتٲلۍ کِلۍ ٹھٲسِتھ۔ فمشى بها إلى مجلس العلم۔ پتہٕ درٛاو یِہوٚے لٲگِتھ کوٚت؟ ہے، بہٕ ہسا گژھٕ علم حٲصِل کرنہِ، بہٕ پھٕٹراوٕ فرشتن کیٛاہ؟ پکھٕ۔ فجفت رجلاه ووقعت فيها الأكلة۔ ونان أمِس ہوٚکھۍ یِم کھۄر، ہاں، اور أمِس ؤتھۍ اتھ کیٛاہ؟ أمِس گوٚو اتھ گینگرین، چھُنہ گژھان سُہ وُلٹہٕ بٮ۪مٲرۍ، کولسٹریڈم بوٹُلِنم، کولسٹریڈم، أمِس کیٛاہ ناو چھُ؟ گینگرین نا؟ مےٚ گوٚو سُہ مٔشتٕے، ہاں۔ بہرحال گوٚو أمِس کیٛاہ؟ گینگرین گوٚو أمِس۔ ٹھیٖک چھا؟ گوٚو أمِس گوٚو تبٲہی۔ کیٛازِ؟ أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر شریعتس مذاق۔ وٕچھِو، رسول اللہ علیہ الصلوۃ والسلام فرموو، آسمانس کُن مہ سا وٕچھِو کِہیٖنۍ، قریٖب چھُ کہِ کیٛاہ؟ نٮ۪مازِ منٛز ٲسۍ وَنان آسمانس کُن وٕچھان، قریٖب چھُ کہِ تُہٕنٛز أچھن یی گاشی نِنہٕ۔ کانٛہہ زَن وَنہِ، تَلہ بہٕ وٕچھِ گژھِ ہا کِنہٕ کِہیٖنۍ۔ یہِ گوٚو، یہِ گژھِ أتھۍ سۭتۍ دارِ اسلام منٛزٕے خارج، گژھِ نا؟ اگر أمۍ کوٚر ٹیسٹ، ہے، بہٕ وٕچھِ، چھُنہ أمِس کُنہِ ساتہٕ، گوٚو أمِس چھُنہٕ تیٚلہِ بھروسَے شاید رسول اللہ علیہ الصلوۃ والسلام فرمانَس پٮ۪ٹھ۔ آو سمجھ؟ گوٚو اس لیے یِمَن چیٖزَن ہُنٛد چھُ خیال تھاوُن۔ شریعتَس چھُنہٕ مذاق کَرُن، شریعتَس چھُنہٕ مذاق کَرُن۔ أڑۍ چھِ پَتہٕ ریٖلٕز بَناوان، میٖمٕز بَناوان پَتہٕ شریعتَس، ہاں، یہِ چھُ خطرناک مسئلہٕ آسان۔ اچھا، ومنهم من فسر وضع الملائكة أجنحتها بالتواضع لهم۔ اڑیو کوٚر علماہو تفسیر، ووٚنُکھ ہسا یہِ فرشتن ہُنٛد پکھ بِچھاوُن چھُ، یہِ ہسا گوٚو تواضع، تِم چھِ عاجزی انکسٲری کران یِہنٛدِ خٲطرٕ، نرمی ہُنٛد معاملہٕ کران۔ والخضوع لطلاب العلم، اور یِم چھِ یِمن خٲطرٕ جُکاو اختیار کران یِمن طلاب علمن خٲطرٕ۔ یِتھ پٲٹھۍ رۄبن فرموو، "واخفض جناحك لمن تبعك من المؤمنين"۔ یا رسول اللہ علیہ الصلوۃ والسلام، پنٕنۍ پر بِچھٲیِو حض یِمن مومنن خٲطرٕ۔ اتٮ۪ن کیٛاہ مطلب چھُ؟ یعنی یِمن خٲطرٕ کٔرِو تواضع اختیار۔ اچھا، ابن رجب صٲب چھُ وَنان، یعنی یِمو ووٚن، یہِ ہسا گوٚو اَتٮ۪ن مُراد کیٛاہ؟ یِم چھِ تواضع کران اختیار، یہِ چھُنہٕ حقیٖقتاً پر یِم بِچھاوان۔ وفي هذا نظر۔ ابن رجب وَنان، اتھ منٛز چھِ نظر، یعنی یہِ چھُنہٕ صحیح۔ کیٛازِ؟ لأن للملائكة أجنحة حقيقة بخلاف البشر۔ کیٛازِ فرشتن چھِ پٔزی پٲٹھۍ پکھ آسان، تَوَے وَنو أسۍ کہِ اہن سا پکھ چھِ تِم بِچھاوان۔ اِنسانَس چھَنہٕ پکھ آسان، تَوَے ییٚلہِ اِنسانَس آو وَننہٕ پَکھ پَنُن بِچھاو سا، مُراد کیٛاہ چھُ آسان؟ تواضع کٔرِو اختیار۔ چھُنہ یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان، "واخفض لهما جناح الذل من الرحمة"، یِمن پیرنٹسن خٲطرٕ بِچھاو سا رحمتٕچ پکھ۔ مطلب کیٛاہ چھُ؟ نرمی کر یِمن سۭتۍ اختیار۔ کیٛازِ اِنسانس چھَنہٕ پکھٕ، اَتٮ۪ن کَڑو أسۍ سُے مطلب، لیکن فرشتن چھےٚ پکھٕ آسان، اس لیے ابن رجب صٲب وَنان، یہِ چھُنہٕ زیادٕ صحیح۔ حالانکہ یہِ چھِ روٗزمٕژ اکھ راے، تِم چھِنہٕ کانٛہہ اِنکار اَتھ کران کینٛہہ، تِم چھِ وَنان، یہِ تہِ ہیٚکہِ اَتھ مطلب ٲسِتھ۔ ومنهم من فسر ذلك بأن الملائكة تحف بأجنحتها مجالس الذكر إلى السماء كما جاء ذلك صريحا في حديث أبي هريرة عن النبي صلى الله عليه وسلم۔ اَڑیو کوٚر اَتھ تفسیٖر، ووٚنُکھ ہے، فرشتہٕ چھِ اَتھ سراوُنٛڈ کران پننیو پکھو سۭتۍ، سٲرسٕے اَتھ مجلسہِ۔ آسمانس تام چھِ پوٚتُس کھسان یِم، یِتھ پٲٹھۍ بیٚیِس حدیثس منٛز چھُ آمُت کہِ فرشتہٕ کیٛاہ چھِ؟ یِم چھِ اَتھ مجلسہِ گھیراو کران۔ وورد مثله في بعض ألفاظ حديث صفوان بن عسال مرفوعا۔ اور یِتھی ہِوۍ الفاظ چھِ آمٕتۍ صفوان ابن عسال صٲبنِس أکِس اَتھ أتھۍ رِوایتَس منٛز۔ تَتھ منٛز چھُ آمُت، "إن طالب العلم لتحفه الملائكة وتظله بأجنحتها"۔ طالب علمس ہسا چھِ یِم فرشتہٕ گھیراو کران اور أمِس چھِ سایہِ کران یِم پننیو پکھو سۭتۍ۔ ثم يركب بعضهم بعضا، اَمہِ پتہٕ چھِ یِم اکھ أکِس ہیوٚر ہیوٚر روزان، حتى يبلغوا إلى سماء الدنيا من حبهم لما يطلب۔ یِم چھِ واتان آسمانہِ دُنیاہَس تام، ہاں، کیٛازِ یِمن چھُ محبت آسان تَتھ سۭتۍ، یہِ کینٛژھا یہِ طلب کران۔ ہُتھ وَنہو أسۍ، پکھٕ بِچھاونَس وَنہو أسۍ کہِ یہِ ہسا گوٚو جُکاو اختیار کَرُن، لیکن پٮ۪ٹھۍ کِنۍ سایہِ کرنَس، اَتھ ما گژھِ؟ گوٚو اس لیے اَتہِ توٚر فِکرِ، یعنی یِم چھِ کیٛاہ؟ یعنی اَڑیو کوٚر اَتھ تفسیٖر کہِ یِم چھِ سایہِ کران أمِس طالب علمَس۔ ٹھیٖک چھا؟ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ وَنان، "ولعل هذا القول أشبه"۔ وَنان، زیادٕ چھُ باسان یِہوٚے قول صحیح۔ کُس ہیوٗ؟ کہِ یِم ہسا چھِ یِمن سایہِ کران اور یِم چھِ یِمن کیٛاہ؟ گھیراو۔ ضروٗری چھُنہٕ کہِ یِم آسن تَلہٕ بِچھاوان پکھٕ، بلکہِ پٮ۪ٹھٕ تہِ آسن کیٛاہ؟ پننہِ پکھٕ پھٔہلاوان۔ چھا ٹھیٖک؟ واللہ اعلم۔ یہِ آو سمجھ، ہاں؟ اَمہِ پتہٕ قوله صلی اللہ علیہ وسلم، وَنو اوٚتن تام، "وإن الملائكة لتضع أجنحتها"، ہاں، رضا لطالب العلم۔ اچھا۔ وإن العالم ليستغفر له من في السماوات ومن في الأرض حتى الحيتان في جوف الماء۔ اور عالمس خٲطرٕ ہسا چھِ استغفار کران، مغفرت منگان، تِم یِم آسمانن منٛز چھِ اور تِم یِم زٔمیٖنن منٛز چھِ، حتیٰ کہِ یِم کیٛاہ آبس منٛز چھِ آسان گاڈٕ، تِم تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ مغفرت آسان منگان۔ کٔمِس خٲطرٕ؟ عالمس خٲطرٕ۔ عالم بننہٕ خٲطرٕ کیٛاہ چھُ أکِس اِنسانس کرُن؟ علم حٲصِل کرُن۔ گوٚو گۄڈٕ بنہِ نا یہِ طالب علم۔ اس لیے قد أخبر الله في كتابه باستغفار ملائكة السماء للمؤمنين عموما۔ وَنان رۄبن چھِ دِژمٕژ پننہِ کِتابہِ منٛز خبر کہِ یِم فرشتہٕ چھِ، تِم چھِ کران مومنن، سارنٕے مومنن آسان مغفرت منگان۔ رۄب فرماوان، الذين يحملون العرش، تِم فرشتہٕ یِم عرش رٔٹِتھ چھِ، ومن حوله، اور یِم عرشس أنٛدۍ أنٛدۍ چھِ، يسبحون بحمد ربهم، تِم چھِ رۄب سٕنٛدِس حمدو سان تٔمۍ سٕنٛز تسبیح کران، ويؤمنون به، اور تِم چھِ ایمان تھاوان رۄبس پٮ۪ٹھ، ويستغفرون للذين آمنوا، تِم چھِ رۄبس آسان منگان، رۄبا، یِمن ایمان والٮ۪ن کر مغفرت۔ وٕچھِو، أسۍ چھا ایمان وٲلۍ؟ انشاءاللہ۔ وٕچھِو، اگر أسۍ ایمان وٲلۍ بنو نا، اَسہِ کُس خٲطرٕ کران دُعا؟ فرشتہٕ کران دُعا، ونان، رۄبس، یِمن کر کیٛاہ؟ مغفرت۔ اَسہِ چھِ اکھٕے کٲم، ایمان پنُن مضبوٗط تھاوُن۔ فرشتہٕ کیٛاہ کران سانہِ خٲطرٕ؟ فرشتن ہُنٛد دُعا گوٚو اَسہِ حٲصِل۔ فرشتن ہُنٛد دُعا کیٛاہ گوٚو اَسہِ؟ گوٚو، یہِ گوٚو عموٗمی۔ اتھ منٛز چھِ سٲری یِوان، چاہے طالب علم ٲسۍتن یا مت ٲسۍتن۔ وقوله تعالى والملائكة يسبحون بحمد ربهم ويستغفرون لمن في الأرض۔ فرشتہٕ ہسا چھِ کیٛاہ؟ رۄب سٕنٛز تسبیح کران بیان تٔمۍ سٕنٛدیو حمدو سان اور مغفرت منگان رۄبس زٔمیٖن والٮ۪ن خٲطرٕ۔ مگر زٔمیٖن والٮ۪و مُشرِکن خٲطرٕ ما منگان؟ کمن خٲطرٕ منگان؟ اہلِ ایمان خٲطرٕ۔ اس لیے فهذا للمؤمنين عموما، یہِ چھُ تمامن مومنن خٲطرٕ۔ فأما العلماء فيستغفر لهم أهل السماء وأهل الأرض حتى الحيتان في البحر۔ وَنان یِم وۄنۍ علماء آسان، تِمن خٲطرٕ چھِ مغفرت منگان آسمان وٲلۍ تہِ، زٔمیٖن وٲلۍ تہِ، حتیٰ کہِ کم؟ سمندر چہِ گاڈٕ تہِ، حتیٰ کہِ ریٚیہِ تہِ پننِس واجہِ منٛز۔ وخرج الترمذي من حديث أبي أمامة رضي الله عنه عن النبي صلى الله عليه وسلم أنه قال: إن الله وملائكته وأهل السماوات وأهل الأرض حتى النملة في جحرها وحتى الحوت في البحر ليصلون على معلم الناس الخير۔ وَنان کہِ فرموو رسول اللہ علیہ الصلوۃ والسلام کہِ اللہ تعالیٰ اور تٔمۍ سٕنٛدۍ فرشتہٕ اور آسمان وٲلۍ اور زٔمیٖن وٲلۍ، حتیٰ کہِ ریٚیہِ پننہِ واجہِ منٛز اور حتیٰ کہِ گاڈ سمندرس منٛز، یِم ہسا چھِ رحمتُک دُعا آسان کران، یُس لُکن خٲر آسہِ ہیٚچھناوان۔ صححہ الترمذی۔ تۄہہِ سمجھ یِوان، یہِ کوٗتاہ فٲیدٕ منٛد چھُ؟ یعنی یہِ آسہِ شیٚنگِتھ، أمِس خٲطرٕ کیٛاہ آسہِ؟ دُعا کران فرشتہٕ اور سمندر چہِ گاڈٕ ونان، رۄبا، أمِس کر کیٛاہ؟ مغفرت، أمِس کر رحمتُک دُعا آسان کران۔ کوٗتاہ مزٕدار چھُ یہِ زندگی۔ وخرج الطبراني من حديث جابر عن النبي صلى الله عليه وسلم أنه قال: معلم الناس، اتٮ۪ن چھُ یہِ ناس، ہاں؟ معلم الناس الخير يستغفر له كل شيء حتى الحيتان في البحر۔ یُس لُکن خٲر آسہِ ہیٚچھناوان، تٔمِس خٲطرٕ چھُ ہر کانٛہہ چیٖز مغفرت منٛگان، حتیٰ کہِ سمندرس منٛز یِم گاڈٕ تہِ آسان چھِ۔ لُکن خٲر ہیٚچھناونہٕ خٲطرٕ کیٛاہ چھُ کرُن؟ گۄڈٕ پانہٕ گۄڈٕ علم ہیٚچھُن۔ تیٚلے ہٮ۪کو، نَتہٕ ؤتھِو تُہۍ، تُہۍ گٔژھِو زیادَے موٹِویٹ گٔژھِو تُہۍ، تُہۍ کھُلٲیِو یورٕ گٔژھِو تُہۍ یوٗٹیوٗب چَنَل اور فیس بُکَس پٮ۪ٹھ کھٔسِو تُہۍ، مےٚ ہسا چھُ درس دیُن۔ چھُنہ، تہِ چھُنہٕ کَرُن۔ گۄڈٕ چھُ کیٛاہ کَرُن؟ گۄڈٕ چھُ علم أکِس اِنسانَس حٲصِل۔ فاقد الشيء لا يعطيه۔ ییٚمِس نہٕ کانٛہہ چیٖزٕے آسہِ، سُہ کیٛاہ دِیہِ؟ چھُنہ ٹھیٖک؟ ییٚلہِ نہٕ علمٕے آسہِ، تہٕ یہِ کیٛاہ دِیہِ لُکَن؟ یہِ وَنہِ پوٚتُس یِہوٚے بدل بدل چیٖز۔ ويروى من حديث البراء بن عازب عن النبي صلى الله عليه وسلم: العلماء ورثة الأنبياء، يحبهم أهل السماء، وتستغفر لهم الحيتان في البحر إذا ماتوا إلى يوم القيامة۔ وَنان چھِ کہِ علماء ہسا چھِ انبیاء ہٕنٛدۍ وارث اور یِمن چھِ آسمان وٲلۍ چھِ یِمن سۭتۍ محبت کران اور یِہنٛدِ خٲطرٕ چھِ سمندر چہِ گاڈٕ تہِ مغفرت منٛگان ییٚمہِ ساتہٕ یِم، إذا ماتوا يوم القيامة، ییٚمہِ ساتہٕ یِم کیٛاہ مران؟ یعنی إذا ماتوا، ییٚمہِ ساتہٕ یِم مران چھِ، إلى يوم القيامة، قیامتس تام چھِ آسان یِمن پتہٕ مغفرت ہُم منٛگان۔ آوا سمجھ؟ ٹھیٖک چھُ۔ وورد الاستغفار أيضا لطالب العلم۔ وَنان طالب علمس، وٕچھِو، کانٛہہ تُہۍ ؤنِو، ہے، وۄنۍ گژھِ اَسہِ ہُمہِ ساتہٕ حٲصِل، طالب علمس خٲطرٕ تہِ چھِ خوشخبری۔ وَنان اَتھ منٛز چھُ آمُت، مسند احمدس منٛز چھُ یہِ آمُت، عن قبیصة بن المخارق۔ قبیصة بن المخارقس نِش چھِ روایت کہِ فرماوان، أتيت النبي صلى الله عليه وسلم فقال: ما جاء بك؟ وَنان، بہٕ آس نبی صلی اللہ علیہ وسلمن نِش، تِمو ووٚن کہِ ژٕ کیٛاہ کرنہِ آکھ؟ قلت: كبر سني، مےٚ حظ گٔے وۄنۍ وٲنٛس واریاہ بٔڑ، ورق عظمي، میانہِ أڈجہِ حظ گٔے وۄنۍ کیٛاہ کمزور، وأتيتك لتعلمني ما ينفعني الله به، بہٕ حظ آس ییٚمہِ خٲطرٕ کہِ تُہۍ ہیٚچھنٲیِو مےٚ تہِ، ییٚمہِ ذٔریعہٕ مےٚ اللہ تعالیٰ کیٛاہ واتنایہِ؟ نفع۔ قال: يا قبيصة، یا نہ طلب، علم طلب کرنہٕ خٲطرٕ ووٚنُس، اے قبیصہ، ما مررت بحجر، پوٚکُکھ نہٕ ژٕ کُنہِ کنہِ کِنۍ، ولا شجر، کُنہِ کُلہِ کِنۍ، ولا مدر، کُنہِ میٚژِ لمہٕ کِنۍ، إلا استغفر لك، سوائے یِمو کوٚرُے چانہِ خٲطرٕ مغفرت، یِم ٲسۍ رۄبس منٛگان چانہِ خٲطرٕ کیٛاہ؟ کوٗتاہ فٲیدٕ چھُ؟ أسۍ درٛاے علم حٲصِل کرنہٕ خٲطرٕ، اللہ تعالیٰ ہس منٛگو دُعا کہِ اللہ تعالیٰ کٔرِنۍ یِم فضائل اَسہِ عطا اور بیٚیہِ کٔرِنۍ اللہ تعالیٰ اَسہِ تہِ مغفرت عطا۔ آمين يا رب العالمين. أقول هذا وأستغفر الله لي ولكم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. أسۍ ٲسۍ پران، یعنی ورثة الأنبياء یُس رسالہٕ چھُ، اور اَتھ منٛز وٲژے أسۍ یوٚتَن کہِ علماہن ہسا چھِ، یعنی مغفرت تِہنٛدِ خٲطرٕ طلب کران، چھِنہ، آسمان وٲلۍ، اور بیٚیہِ کیٛاہ، حتیٰ کہِ گاڈٕ تہِ چھِ تِمن خٲطرٕ کیٛاہ، مغفرت طلب۔ اور یِہوٚے چیٖز ٲسۍ أسۍ وٕچھان۔ اور أسۍ وٲتۍ یوٚتَن فرماوان، وقد دل قوله تعالى: يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا، هو الذي يصلي عليكم وملائكته ليخرجكم من الظلمات إلى النور۔ وَنان چھُ سا یہِ اللہ تعالیٰ سُنٛد قول چھُنہ، اے ایمان والیو، اللہ تعالیٰ سُنٛد کثیٖر ذِکر کٔرِو سا اور تٔمۍ سٕنٛز تسبیح کٔرِو سا صُبحٲے تہٕ شامَس۔ سُہ ہسا چھُ تۄہہِ پٮ۪ٹھ اور تٔمۍ سٕنٛدۍ فرشتہٕ ہسا چھِ تۄہہِ پٮ۪ٹھ کیٛاہ؟ یعنی سُہ چھُ تۄہہِ پٮ۪ٹھ رحمت سوزان اور فرشتہٕ تہِ تُہنٛدِ خٲطرٕ رحمتُک دُعا کران، تاکہِ سُہ اللہ تعالیٰ کڑیو تۄہہِ انہِ گٹیو منٛز اور نِیو کوکُن؟ گاشس کُن، نوٗرس کُن۔ یعنی یہِ آیت یۄس چھےٚ وَنان، یہِ ہسا چھِ دلالت کران على أن الله وملائكته يصلون على أهل الذكر، کہِ اللہ تعالیٰ اور تٔمۍ سٕنٛدۍ فرشتہٕ ہسا چھِ، اللہ تعالیٰ چھُ رحمت سوزان اور فرشتہٕ چھِ رحمتُک دُعا کران کمن خٲطرٕ؟ ذِکر کرن والٮ۪ن خٲطرٕ۔ کیٛازِ رۄبن فرموو نا اَمہِ برونٛٹھ، ذِکر کٔرِو سا۔ والعلم من أفضل أنواع الذكر كما سبق تقريره۔ اور علم چھُ ذِکر کیو ساروی کھۄتہٕ افضل قٕسمو منٛز۔ گوٚو ییٚلہِ علم ذِکر چھُ، اللہ تعالیٰ چھُ ذِکر والٮ۪ن رحمت سوزان، اس لیے یُس علم کرِ حٲصِل، تٔمِس تہِ کیٛاہ چھِ اللہ تعالیٰ سٕنٛز رحمت آسان گژھان حٲصِل اور بیٚیہِ چھِ تٔمِس فرشتہٕ رحمتُک دُعا کران۔ وخرج الحاكم من حديث سليم بن عامر أنه قال: جاء رجل إلى أبي أمامة فقال، اکھ شخص آو ابو امامہ صٲبس نِش رضی اللہ عنہ اور فرمووُکھ، يا أبا أمامة، إني رأيت في منامي، مےٚ حظ وٕچھ خوابس منٛز، كأن الملائكة تصلي عليك كلما دخلت وكلما خرجت، زن تہِ فرشتہٕ تۄہہِ پٮ۪ٹھ کیٛاہ رحمت آسان سوزان، ییٚمہِ ساتہٕ تہِ تُہۍ اژان چھِو اور ییٚمہِ ساتہٕ تہِ تُہۍ نیران چھِو، وكلما قمت وكلما جلست، ییٚمہِ ساتہٕ تہِ تُہۍ کھڑا چھِو گژھان اور ییٚمہِ ساتہٕ تہِ تُہۍ بیٚہوان چھِو۔ فقال أبو أمامة، ابو امامہن ووٚن، اللهم غفرا، رۄبا مےٚ کر مغفرت۔ پتہٕ فرمووُکھ، دعونا عنكم، ہے مےٚ ترٛٲیِو سا کیٛاہ، مےٚ تھٲیِو پانس نِش دوٗر، یعنی مےٚ نِش مہٕ یِیِو، یعنی مےٚ قریٖب مہٕ یِیِو کینٛہہ، مےٚ مہٕ کٔرِو تنگی، مہٕ کٔرِو مےٚ پٲدٕ۔ یعنی تُہۍ مہٕ ؤنِو کہِ مےٚ پٮ۪ٹھ چھِ یہِ چیٖز، وٕچھِو تۄہہِ میٛانہِ مُتعلِق، تۄہہِ تہِ ہیٚکیو یہِ حٲصِل گٔژھِتھ۔ وأنتم لو شئتم لسلط عليكم الملائكة، اگر تُہۍ یژھِو، تۄہہِ پٮ۪ٹھ تہِ سوزن فرشتہٕ رحمتُک دُعا کرنہٕ۔ ثم قرأ يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا هو الذي يصلي عليكم وملائكته ليخرجكم من الظلمات إلى النور۔ فرمووُکھ، اگر تُہۍ تہِ یہِ چیٖز کٔرِو، ذِکِر کٔرِو، دیٖنُک فہم کٔرِو حٲصِل، اگر تُہۍ وَنان چھِو، ژےٚ مُتعلِق ہسا وٕچھ اَسہِ یِتھ پٲٹھۍ، تۄہہِ تہِ گژھیو یہِ چیٖز حٲصِل۔ وقد ذكر بعضهم السر في استغفار دواب الأرض للعلماء۔ وَنان اَڑیو کینٛہو ہسا کوٚر ذِکِر کہِ اَتھ کیٛاہ پٔتھۍ کِنۍ سِر چھُ، اَتھ کیٛاہ پٔتھۍ کِنۍ، یعنی سِکرِٹ چھُ اَتھ پَتہٕ کَنۍ، حِکمت کیٛاہ چھِ اَتھ کہِ یِم چاروٲے، یِم جانوَر چھِ یِمَن علماہَن خٲطرٕ مغفرت آسان منٛگان۔ وهو، سُہ کیٛاہ چھُ؟ أن العلماء يأمرون الناس بالإحسان إلى المخلوقات كلها۔ علماء چھِ لُکَن دِوان حُکُم، ہے، مخلوٗقاتَن سۭتۍ کیٛاہ کٔرِو؟ احسان۔ وبإحسان قتل ما يجوز قتله أو ذبحه من الحيوانات۔ اور یُس جٲیِز چھُ قتل کَرُن اور ذبح کَرُن جانوَرو منٛز، علماء چھِ وَنان تِمَن، ہے، احسان کٔرِو سا یِمَن سۭتۍ اَصٕل پٲٹھۍ۔ فيتعدى نفعهم إلى الحيوانات كلها فلذلك يستغفرون لهم۔ یِہُنٛد نفع چھُ واتان یِمَن سارنٕے حیواناتَن، اس لیے تَوَے چھِ تِم آسان منٛگان کیٛاہ؟ مغفرت۔ ٹھیٖک چھا؟ ويظهر فيه معنى آخر وهو أن سائر المخلوقات مطيعة لله۔ وٕچھِو، اَکھ گوٚو ہُہ معنی کہِ حیواناتَن چھُ اَمہِ سۭتۍ فٲیدٕ۔ دوٚیِم معنی چھُ اَتھ کہِ دوٚیِم سِکرِٹ چھُ اَتھ پَتہٕ کَنۍ کہِ تمام یِم مخلوٗقات چھِ، یعنی یِم حظ باقٕے چھِ، اِنسان، جِن چھِ، أسۍ چھِ مُکلف، یِم باقٕے چھِ، تِم کیٛاہ چھِ؟ تِم چھِ سٲری رۄب سٕنٛز اِطاعت کَران۔ تِم ما کَرَن کُلۍ اور کَنہِ اور باقٕے، یِم چھِ رۄب سٕنٛز اِطاعت کَران۔ مسبحة له غير عصاة الثقلين۔ یِم چھِ سٲری کران، قانتة له، یِم چھِ رۄبَس برونٛٹھ کَنہِ رۄب سٕنٛدۍ فرما بردار، اور بیٚیہِ چھِ یِم تسبیح کران رۄبَس سٕنٛدۍ، سوائے یِم جِنو تہٕ اِنسانو أنٛدرٕ یِم نافرمان چھِ، تِمو ترٛٲوِتھ۔ الجن والإنس، فكل الخلق المطيعين لله، ییٚلہِ وۄنۍ سٲرٕے اِنسانو جِنو منٛز یِم نافرمان چھِ، تِم ترٛٲوِتھ یِم تہِ چھِ مخلوٗقات، تِم چھِ رۄب سٕنٛز فرما بردٲری کران۔ تِم کیٛاہ چھِ کران؟ فكل الخلق المطيعين لله يحبون أهل طاعته۔ تِم کران نا پسنٛد کمن؟ یِم اطاعت کرن وٲلۍ آسن۔ فكيف به وهو يعرف الله ويعرف حقوقه وطاعته۔ یعنی وۄنۍ کیٛاہ چھِ تٔمۍ سٕنٛز حالت؟ حالانکہ یہِ کیٛاہ آسہِ؟ یہِ چھُ اللہ تعالیٰ سٕنٛز معرفت تھاوان اور اللہ تعالیٰ سٕنٛدِ حقوٗقن ہٕنٛز اور رۄب سٕنٛزِ اطاعتٕچ یہِ حظ یہِ معرفت آسان تھاوان۔ چھُنہ؟ یعنی کم اہلِ طاعت کیٛاہ چھِ؟ یِم رۄب سٕنٛز اطاعت کرن وٲلۍ چھِ آسان، تِم کیٛاہ چھِ آسان؟ تِم چھِ رۄب سٕنٛز معرفت تہِ آسان تھاوان اور رۄب سٕنٛدٮ۪ن حقوٗقن ہٕنٛز معرفت آسان تھاوان، رۄب سٕنٛز اطاعتٕچ معرفت آسان تھاوان۔ یعنی اکھ چھِ تِم اطاعت تہِ کران، بیٚیہِ چھِ تِمن علم تہِ آسان۔ اکھ چھُ نارملی تہِ، یعنی یِم مخلوٗقات آسان، تِم کیٛاہ چھِ؟ تِم کران نا اطاعت کرن والٮ۪ن محبت۔ وۄنۍ یُتھُے سُہ اطاعت کرنس سۭتۍ سۭتۍ رۄب سٕنٛز معرفت تہِ آسہِ تھاوان، علم تہِ آسٮ۪س، تیٚلہِ گوٚو نا زیادَے تھزر۔ فمن كانت هذه صفته فإن الله يحبه ويزكيه ويثني عليه۔ ییٚمِس یہِ صفت آسہِ، یُس رۄب سُنٛد اطاعت گُزار آسہِ، رۄب چھُ تٔمِس سۭتۍ محبت کران، رۄب چھُ تٔمِس پاک کران، درجس منٛز بُلندی کران اور بیٚیہِ چھُس تعریٖف کران۔ ويأمر عباده من أهل السماء والأرض وسائر خلقه بمحبته والدعاء له۔ اور بیٚیہِ چھُ رۄب دِوان تمام پننٮ۪ن بندن، زٔمیٖنن، آسمانن منٛز اور باقین مخلوٗقن ونان کہِ یِمن سۭتۍ کٔرِو سا کیٛاہ؟ محبت۔ کمن سۭتۍ؟ یِم میٲنۍ فرما بردٲری کران چھِو، اور بیٚیہِ کٔرِو سا یِہِنٛدِ خٲطرٕ دُعا۔ وذلك هو صلاتهم عليه، یِہوٚے ہسا گٔے یِہُنٛد أمِس رحمتُک دُعا کرُن۔ آو سمجھ؟ ويجعل له المودة في قلوب عباده المؤمنين، یُس رۄب سُنٛد نیکوکار بندٕ آسہِ، رۄب چھُ أمِس سُنٛد محبت تراوان مومنن ہٕنٛدٮ۪ن دِلن منٛز۔ ٹھیٖک چھا؟ گوٚو اَتہِ یہِ توٚر نا فِکرِ، یعنی یہِ چھُ بیٛاکھ چیٖز، یعنی یِم گاڈٕ اور باقٕے یِم کیٛازِ کران أمۍ سٕنٛدِ خٲطرٕ دُعا؟ کیٛازِ یِم چھِ خٲرٕ وٲلۍ آسان، یِمن چھُ خٲرٕ والٮ۪ن سۭتۍ محبت آسان، تَوَے چھِ یِم، بیٚیہِ چھُ رۄبن ترٛوومُت یِہُنٛد محبت تہِ سارنٕے مخلوٗقاتن منٛز، تَوَے چھِ یِم یِہِنٛدِ خٲطرٕ کیٛاہ آسان؟ دُعا کران۔ كما قال تعالى، یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان، إن الذين آمنوا وعملوا الصالحات سيجعل لهم الرحمن ودا، کہِ بے شک تِم لوٗکھ یِمو ایٖمان اوٚن اور رٕژٕ عملہٕ کَرٮ۪کھ، رحمان ہسا ترٛاوِ یِہِنٛدِ خٲطرٕ محبت لُکن ہٕنٛدٮ۪ن دِلن منٛز۔ ٹھیٖک چھا؟ گوٚو اس لیے لُکن چھُ یِہُنٛد محبت گژھان، ییٚمِس سُنٛد محبت آسہِ، تٔمِس کیٛاہ چھِ کران تِم؟ دُعا۔ ولا تختص محبته بالحيوانات بل تحبه الجمادات أيضا۔ وَنان یہِ محبت نہ سا چھُنہٕ أمۍ سُنٛد صرف حیواناتنٕے یوت سۭتۍ خاص آسان کینٛہہ، یِم لِوِنٛگ تھِنٛگٕس آسان، بلکہِ یِم نان لِوِنٛگ تہِ آسان، تِمن تہِ چھُ أمِس سۭتۍ کیٛاہ آسان؟ محبت۔ كما جاء في تفسير قوله تعالى، یِتھ پٲٹھۍ وٕچھِو تُہۍ، اللہ تعالیٰ سُنٛد یہِ قول چھُنہ، اللہ تعالیٰ فرماوان چھُ کُفارن مُتعلق، فرماوان، فما بكت عليهم السماء والأرض۔ ییٚلہِ تِم ہلاک گٔے، آسمانو تہٕ زٔمیٖنو ووٚد نہٕ تِمن پٮ۪ٹھ۔ کمن پٮ۪ٹھ؟ کُفارن پٮ۪ٹھ۔ وَنان اَمہِ تَل چھُ تَران فِکرِ، أن السماء والأرض تبكي على المؤمن إذا مات 40 صباحا۔ یعنی یہِ چھُ کینٛہَن تفسیٖرَن منٛز آمُت، ابن جریر صٲبُن تفسیٖر وٕچھ، تَتہِ چھُ آمُت کہِ آسمان زٔمیٖن چھِ أمِس مومنَس پٮ۪ٹھ کیٛاہ 40 دۄہَن آسان وَدان، یعنی کَتھ پٮ۪ٹھ؟ ییٚمہِ ساتہٕ یہِ مومن گُزران چھُ۔ ہُمَن پٮ۪ٹھ چھِنہٕ وَدان۔ یہِ چھُ ابن عباس صٲبَس نِش اور کینٛہَن نِش آمُت۔ اَمہِ تَل کَڑِ نہٕ کانٛہہ دٔلیٖل، گوٚو 40 دۄہ ہٮ۪کو کٔرِتھ، فلٲنۍ دۄہ ہٮ۪کو کٔرِتھ، تہِ چھَنہٕ اَتھ دٔلیٖل۔ تَتھ خٲطرٕ گژھِ دٔلیٖل آسٕنۍ قرآن و سُنتَس منٛز بالکل واضح۔ یہِ چھُنہٕ تَمہِ خٲطرٕ۔ وۄنۍ توٚر فِکرِ اَسہِ کہِ آسمان زٔمیٖن چھِنہٕ کُفارَن ہٕنٛدِس مَرنَس پٮ۪ٹھ وَدان، لیکِن ہُتھ پٮ۪ٹھ چھِ تِمَن غم۔ کِتھ پٲٹھۍ چھُ گژھان، تَمِچ حقیٖقت زانہِ کُس؟ اللہ تعالیٰ۔ وفي الحديث، اور أکِس حدیٖثَس منٛز چھُ آمُت، ان الارض تقول للمؤمن اذا دفن، یہِ چھِ ضعیف روایت، ہاں۔ زٔمیٖن ہسا چھِ وَنان مومِنَس، ییٚلہِ سُہ دفن چھُ یِوان کرنہٕ، ان کنت لاحب من یمشی علی ظہری، ژٕ ہسا اوسُکھ ساروی کھۄتہٕ محبوب مےٚ، یُس میٲنِس یَتھ پٮ۪ٹھ سرفیسَس پٮ۪ٹھ پَکان اوس۔ فستری اذا صرت الی بطنی صنیعی، ییٚلہِ ژٕ وۄنۍ میٲنِس یٔڈ منٛز وَسَکھ، زٔمیٖنَس منٛز وَسَکھ، ژٕ وٕچھَکھ کہِ بہٕ کیٛاہ کَرٕ وۄنۍ ژےٚ سۭتۍ، بہٕ کَرَے ژےٚ ییٚتہِ تہِ رُت سلوٗک۔ یہِ چھِ ضعیف روایت، لیکن معنی چھُ اَمیُک صحیح ییٚمہِ اعتبار کہِ سٲری چیٖز چھِ یِمَن سۭتۍ محبت آسان، اس لیے قبر چھَنہ زٔمیٖنسٕے منٛز آسان، اس لیے زٔمیٖنَس سۭتۍ تہِ آسہِ أمِس مومِنَس سۭتۍ کیٛاہ آسٮ۪س؟ محبت۔ لیکن یہِ روایت چھِ بذات خود ضعیف۔ وَنان، وَإِنَّمَا يُبْغِضُ الْمُؤْمِنَ وَالْعَالِمَ عُصَاةُ الثَّقَلَيْنِ۔ مومِنَس سۭتۍ اور عالمَس سۭتۍ کٔمِس آسہِ نفرت؟ یِم نافرمان آسن جِنو اِنسانو أنٛدرٕ آسن نا، تِمنٕے آسہِ نا نفرت۔ لِأَنَّ مَعْصِيَتَهُمْ لِلَّهِ اقْتَضَتْ تَقْدِيمَ أَهْوَاءِ نُفُوسِهِمْ عَلَى مَحَبَّةِ اللَّهِ وَطَاعَتِهِ۔ کیٛازِ یُس تِم رۄب سٕنٛز نافرمٲنی چھِنہ آسان کران، جِنو اِنسانو منٛز یِم آسن نافرمٲنی کران، سۄ چھِ تقاضہٕ کران، تِم چھِ پننٮ۪ن نفسٲنی خواہشاتن رۄب سٕنٛدِس محبتس پٮ۪ٹھ اور رۄب سٕنٛدِس اطاعتس پٮ۪ٹھ ترجیح دِوان۔ چھِنہ سیوٚدُے کتھا؟ یِم رۄب سٕنٛدۍ نافرمان چھِ آسان، تِم کتھ دِوان ترجیح؟ پننٮ۪ن نفسٲنی خواہشاتن۔ فَكَرِهُوا طَاعَةَ اللَّهِ، اس لیے تِمن چھِ آسان ناپسند اللہ تعالیٰ سٕنٛز اطاعت کرٕنۍ، وَأَهْلَ طَاعَتِهِ، اور یِم رۄب سٕنٛدۍ یعنی فرمانبردار بنٛدٕ چھِ آسان، تِمن سۭتۍ تہِ چھِ تِمن نفرت آسان۔ وَمَنْ أَحَبَّ اللَّهَ وَأَحَبَّ طَاعَتَهُ أَحَبَّ أَهْلَ طَاعَتِهِ۔ ییٚمِس رۄبس سۭتۍ محبت آسہِ، رۄب سٕنٛدِ اطاعتس سۭتۍ محبت آسہِ، سُہ چھُ رۄب سٕنٛدٮ۪ن اطاعت کرن والٮ۪ن بنٛدن سۭتۍ تہِ محبت تھاوان۔ وَخُصُوصًا مَنْ دَعَا إِلَىٰ طَاعَتِهِ وَأَمَرَ النَّاسَ بِهَا، خاص طور پر تِمن یُس باقین تہِ آسہِ بُلاوان کہِ رۄب سٕنٛز اطاعت کٔرِو سا۔ سُہ آسہِ باقین دعوت دِوان، تِمن لُکن، اطاعت کرن والٮ۪ن لُکن چھُ تِمن سۭتۍ محبت آسان۔ یِم نافرمان آسان، تِمن کیٛاہ آسہِ؟ تِمن آسہِ نفرت، تِم آسان وَنان، یِمن گٔژھ زبانٕے بنٛد گژھٕنۍ، یِم کیٛازِ چھِ اَسہِ دۄہے دۄہے وَنان، یہِ ما کٔرِو، یہِ ما کٔرِو، چھُنہ؟ یا یہِ کٔرِو سا، یہِ کٔرِو سا۔ گوٚو تَوَے چھُ یِمن نافرمانن چھُ تِہُنٛد بغض آسان، علماہن ہُنٛد اور مومنن ہُنٛد، ہاں، اور یِم ہُم گاڈٕ چھِ اور باقٕے چھِ، یِم رۄب سٕنٛز اطاعت گُزار چھِ آسان، تِم ما چھِ نافرمٲنی کران؟ کیٛازِ تِم چھِنہٕ مُکلف آمٕتۍ بناونہٕ، تِمن چھُ تَوَے آسان اہلِ علمن ہُنٛد محبت، تَوَے چھِ یہِ حظ یہِ تِم پتہٕ دُعا کران۔ وَأَيْضًا فَإِنَّ الْعِلْمَ إِذَا، بیٚیہِ بیٛاکھ ریٖزن، وَنان بیٚیہِ علم ییٚلہِ چھُنہ آسان، إِذَا ظَهَرَ فِي الْأَرْضِ، ییٚلہِ علم پھٔہلہِ کُنہِ علاقس منٛز، وَعُمِلَ بِهِ، پتہٕ یی اتھ پٮ۪ٹھ کیٛاہ کرنہٕ؟ عمل، دَرَّتِ الْبَرَكَاتُ، برکات چھِ جٲری گژھان۔ وَنَزَلَتِ الْأَرْزَاقُ، رِزق چھُ نازل گژھان، چھُنہ عمل ییٚلہِ کرو۔ فَيَعِيشُ أَهْلُ الْأَرْضِ كُلُّهُمْ، سٲری یِم اتہِ علاقٕکۍ آسان لُکھ، تِم کیٛاہ چھِ سٲری زندگی گُزاران اصل پٲٹھۍ۔ حَتَّى النَّمْلَةُ وَغَيْرُهَا مِنَ الْحَيَوَانَاتِ بِبَرَكَتِهِ، امہِ برکت سببہٕ چھِ کیٛاہ؟ ریٚیہِ تہِ گُزاران اصل پٲٹھۍ زندگی، باقٕے حیوانات تہِ گُزاران زندگی۔ وَيَسْتَبْشِرُ أَهْلُ السَّمَاءِ بِمَا يَرْتَفِعُ لِأَهْلِ الْأَرْضِ مِنَ الطَّاعَاتِ وَالْأَعْمَالِ الصَّالِحَاتِ۔ اور یِم آسمان وٲلۍ چھِ، فرشتہٕ، ییٚلہِ تِم وٕچھان چھِ رٕژٕ عملہٕ ہیوٚر کھسان، تِم تہِ چھِ خۄش گژھان۔ ہے، رٕژ عملہٕ ہسا کرِ یِمو۔ فَيَسْتَغْفِرُونَ لِمَنْ كَانَ السَّبَبَ فِي ذَلِكَ۔ تِم چھِ پتہٕ تٔمۍ سٕنٛدِ خٲطرٕ مغفرتُک دُعا کران، یُس امیُک سبب بنیو۔ سبب کُس بنیو امیُک؟ ییٚمۍ یِم لُکھ ہیٚچھنٲوۍ، ییٚمۍ یِم لُکھ، تَوَے چھِ آسان أمِس سٲری دُعا کران۔ وَعَكْسُ هَذَا، امیُک اپوزِٹ چھُ مَنْ كَتَمَ الْعِلْمَ، ییٚمۍ علم چھُپو، الَّذِي أَمَرَ اللَّهُ بِإِظْهَارِهِ، ییٚمیُک رۄبن دیُت حُکُم کہِ یہِ کٔرِو سا ظٲہِر۔ وَنان أمۍ چھُپو یہِ، لَعَنَهُ اللَّهُ، أمِس چھُ اللہ تعالیٰ تہِ لعنت کران، وَمَلَائِكَتُهُ، اللہ تعالیٰ سٕنٛدۍ فرشتہٕ تہِ، وَأَهْلُ السَّمَاءِ وَالْأَرْضِ، آسمان وٲلۍ اور زٔمیٖن وٲلۍ سٲری چھِ أمِس لعنت آسان کران۔ کیٛازِ؟ حَيْثُ سَعَىٰ فِي إِطْفَاءِ نُورِ اللَّهِ فِي الْأَرْضِ، کیٛازِ أمۍ کوٚر کوٗشِش، بہٕ بُجاوٕ رۄبہٕ سُنٛد نوٗر، یہِ رۄبہٕ سُنٛد ہدایت بُجاوٕ بہٕ۔ الَّذِي بِسَبَبِ إِخْفَائِهِ تَظْهَرُ الْمَعَاصِي وَالظُّلْمُ وَالْعَدَاوَةُ وَالْبَغْيُ، چھُنہ؟ یُس علم اگر چھُپنہٕ سببہٕ، علم چھُپاونہٕ سببہٕ کیٛاہ گژھن؟ گۄناہ گژھن ظٲہِر، ظُلُم گژھِ ظٲہِر، عداوت گژھِ ظٲہِر، گژھِ نا؟ بغاوت گژھِ ظٲہِر۔ اس لیے تَوَے چھِ أمِس آمٕژ یِتھِس شخصس لعنت، یُس کیٛاہ آسہِ؟ سُہ علم ییٚمیُک لُکن حاجت آسہِ اور أمِس نِش آسہِ، سُہ چھُپاوِ سُہ، أمِس آیہِ لعنت کرنہٕ۔ کیٛازِ یہِ چھُ ہُمِس عالم یُس آسان چھُ، یہِ چھُ تٔمۍ سُنٛد اپوزِٹ معاملہٕ کران۔ قال الله تعالى: إن الذين يكتمون ما أنزلنا من البينات والهدى من بعد ما بيناه للناس في الكتاب أولئك يلعنهم الله ويلعنهم اللاعنون۔ بے شک تِم لوٗکھ یِم چھُپاوان چھِ تہِ، یہِ کینٛژھا اَسہِ نازِل کوٚر واضح نِشٲنیو اور ہدایتہٕ أنٛدرٕ، اَمہِ پتہٕ کہِ اَسہِ کوٚر واضح سُہ لُکن ہٕنٛدِ خٲطرٕ پننہِ کِتابہِ منٛز، تِمن چھُ اللہ تعالیٰ تہِ لعنت کران اور تِمن چھِ لعنت کرن وٲلۍ تہِ لعنت۔ وقد قيل أنها نزلت في أهل الكتاب، وننہٕ چھُ یِوان، یہِ گٔے اہلِ کِتابن مُتعلق اصلس منٛز نازِل۔ الذين كتموا ما عندهم في كتابهم من صفة النبي صلى الله عليه وسلم، یِمو چھُپوو پننٮ۪ن کِتابن منٛز اوس تِمن کٔرِتھ ذِکِر کہِ محمد صلی اللہ علیہ وسلم ہسا یی یِتھ پٲٹھۍ پیغمبر، تِمن آسن یِم یِم صفات، تِمو تھٲے تِم چھُپٲوِتھ۔ رۄبن فرموو، یِمن چھُ رۄب تہِ لعنت کران اور لعنت کرن وٲلۍ تہِ چھِ یِکھ لعنت کران۔ كان أبو هريرة رضي الله عنه يقول: لولا آية من كتاب الله ما حدثتكم شيئا أبدا۔ وَنان، اگر نہٕ اللہ تعالیٰ سٕنٛدِ کِتابہِ منٛز یہِ آیت آسہِ ہا، بہٕ نسا کرہو نہٕ تۄہہِ کٕہٕنۍ تہِ چیٖز بیان۔ ويتلو هذه الآية، پتہٕ ٲسۍ یِہے آیت تلاوت کران۔ بہٕ چھُس کھوژان کہِ مےٚ گٔژھ نہٕ یہِ وعید گژھُن حٲصِل، اگر نہٕ بہٕ تۄہہِ یِم سٲری چیٖز بیان کرو، یِم رسول اللہ علیہ الصلوۃ والسلام نِش مےٚ بوٗزۍ۔ وفي سنن ابن ماجه عن البراء بن عازب عن النبي صلى الله عليه وسلم في قوله، سنن ابن ماجہ ہس منٛز چھِ روایت، تتھ منٛز چھُ آمُت کہِ يلعنهم الله ويلعنهم اللاعنون، مطلب یِمن چھِ لعنت کران اللہ تعالیٰ اور لعنت کرن وٲلۍ چھِکھ لعنت کران، مطلب کیٛاہ چھُ؟ دواب الارض۔ اتھ منٛز چھُ آمُت، یِم ہسا چھِ یِم زٔمیٖنس پٮ۪ٹھ یِم جانور آسان چھِ۔ وقد روي هذا موقوفا على البراء، اور یہِ چھُ آمُت روایت کرنہٕ موقوف تہِ۔ اور زیادٕ صحیح چھُ، یعنی یہِ چھُ اکھ تفسیٖر آمُت اتھ کہِ لعنت کرن والٮ۪ن منٛز کم چھِ یِوان؟ یِم لعنت یِمن کران چھِ، تتھ منٛز چھِ یِم یِوان، یِم جانور تہِ، یِم زٔمیٖنس پٮ۪ٹھ یِم تہِ آسان، گاڈٕ ٲسۍتن اور باقٕے کیٚمۍ کرٛیٖلہٕ ٲسۍتن، تِم تہِ چھِ آسان یِمن پتہٕ کران لعنت۔ وروي عن طائفة من السلف قالوا، یعنی أنهم قالوا، أکِس جماعتس نِش چھُ آمُت سلفو أنٛدرٕ روایت کرنہٕ، تِمو ووٚن، تلعنهم دواب الأرض ويقولون منعنا القطر بخطايا بني آدم۔ وَنان یِمن چھِ کران، یِم جانور وانور چھِ آسان زٔمیٖنس منٛز، یِم چھِ یِتھٮ۪ن شخصن لعنت کران۔ یِم کیٛاہ؟ یِم علم چھُپاوان، لُکن آسان نہٕ رہنمٲیی کران کِہیٖنۍ۔ تِم چھِ وَنان پتہٕ، تِم باقٕے جانور وَنان چھِ، ہے، روٗد ہسا آو یِہنٛدیو گۄنہو سببہٕ رُکاونہٕ۔ چھُنہ؟ اللہ تعالیٰ یُس پتہٕ روٗدٕ پھیوٗرا اورٕ ترٛاوان، سُہ چھُ تِہنٛدے خٲطرٕ ترٛاوان۔ لیکن کٔمی چھَنہ گژھان۔ گوٚو تِم چھِ وَنان، وٕچھ سا، یِمو ہسا واتنوو اَسہِ تہِ نۄقصان۔ فإن كتمان العلم النافع سبب لظهور الجهل والمعاصي۔ وَنان علم نافع، نفع بخش علم چھُپاوُن، یہِ ہسا چھُ سبب جہالت اور نافرمٲنی ظٲہِر گژھنُک، چھُنہ؟ ییٚلہِ علم چھُپاوو، پھٔہلہِ کیٛاہ اَتہِ؟ جہالت اور نافرمٲنی۔ وذلك يوجب محو المطر ونزول البلاء۔ یہِ چھُ واجب بناوان کہِ روٗد ہٹہِ اور بلاے مُصیبت گژھن نازل۔ فيعم دواب الأرض۔ اگر اَتہِ پتہٕ کُنہِ جایہِ کانٛہہ آسمٲنی آفت یِوان چھِ، اَتہِ یِم بسان چھِ پوٚتُس کیٛاہ؟ جانور وانور، تِمن تہِ چھُ پوٚتُس گژھان سُہ مسلہٕ۔ فتهلك بخطايا بني آدم، آدم سٕنٛدیو اولادو ہٕنٛدیو گۄناہو سببہٕ چھِ تِم تہِ پتہٕ ہلاکتس منٛز یِوان۔ فتلعن الدواب من كان سببا لذلك۔ توے چھِ یِم کران لعنت کٔمِس؟ یُس امیُک سبب بنیو، یُس امیُک سبب بنیو۔ اچھا، وقد ظهر بهذا، اس لیے وۄنۍ کیٛاہ توٚر تیٚلہِ فکرِ؟ وَنان اَمہِ تَل گوٚو ظٲہِر کہِ أن محبة العلماء من الدين۔ علماہن سۭتۍ محبت تھاوُن کَمہِ منٛز چھُ؟ دیٖنہٕ منٛز۔ یہِ چھُ دیٖنُک حصہٕ۔ کیٛازِ؟ یِمے چھِنہ دیٖن ہیٚچھناوان، یِمے چھِ خٲر پھٔہلاوان۔ ییٚلہِ اَسہِ توٚر فکرِ کہِ علماء حق یِم آسان چھِ، تِہنٛدے روزنہٕ سۭتۍ ہسا چھُ سوسایٹی سٲنۍ اصل روزان، رۄب سٕنٛز اطاعت یِوان کرنہٕ، برکات نازل گژھان۔ وۄنۍ گوٚژھ نہ آسُن تیٚلہِ محبت یِمن سۭتۍ؟ گوٚو یہِ چھُ وَنان، یہِ چھُ دیٖنہٕ منٛز۔ كما قال علي رضي الله عنه لكميل بن زياد۔ علی ابن ابی طالب یُس چھُ رضی اللہ عنہ، تِمو ووٚن کمیل ابن زیادس، یہِ اوس تِمن شاگرد علی ابن ابی طالب رضی اللہ عنہ، تِمو چھِ أمِس وصیت کٔرمٕژ۔ کٔمِس؟ کمیل ابن زیادس کٔر علی ابن ابی طالب صٲبن کیٛاہ؟ وصیت۔ تۄہہِ چھُ پتہ، یۄس یہِ وصیت چھےٚ نا، اتھ چھُ کوٚرمُت ابن القیم صٲبن شرح 86 پیجن پٮ۪ٹھ۔ کۭتِس؟ اتھ وصیتس چھُ کوٚرمُت ابن القیم صٲبن 86 پیجن پٮ۪ٹھ شرح۔ ٹھیٖک چھا؟ مفتاح دار السعادہ ہس منٛز، تتھ منٛز چھُ یہِ۔ کُنہِ ساتہٕ پرو أسۍ سۄ تہِ، تتھ منٛز کیٛاہ کیٛاہ نصیحت چھِ۔ لیکن تتھ منٛز چھُ ونان أمِس علی رضی اللہ عنہ، ونان چھُس، محبة العالم دين يدان بها۔ عالمس سۭتۍ محبت تھاوُن ہسا چھُ دیٖن، ییٚمہِ سۭتۍ عبادت چھِ یِوان کرنہٕ کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ یہِ چھِ رۄب سٕنٛز عبادت۔ یعنی عٲلمس سۭتۍ محبت تھاوُن چھُ عبادت۔ کٔمۍ سٕنٛز؟ عٲلمہٕ سٕنٛز نہٕ کینٛہہ، رۄب سٕنٛز۔ وفي الأثر المعروف، ونان أکِس اثرس منٛز چھُ آمُت، كن عالما، ژٕ بن سا عالم۔ گۄڈے ما بنہِ عٲلم، کتہِ پٮ۪ٹھ کھسہِ؟ مگر گۄڈٕ کرِ علم حٲصِل۔ أو متعلما، نتہٕ کیٛاہ بن؟ نتہٕ بن ہیٚچھن وول۔ أو مستمعا، نتہٕ بن علم بوزن وول۔ أو محبا لهم، یا نتہٕ بن یِمن سۭتۍ محبت کرن وول، یِمن شخصن سۭتۍ۔ ولا تكن الخامس فتهلك، ژٕ مہٕ بن پوٗنٛژِم، ژٕ گژھکھ کیٛاہ؟ ہلاک۔ قال بعض السلف عند هذا، سلفو منٛز ووٚن أکۍ، ییٚلہِ تِمو یہِ پوٚر، قال سبحان الله لقد جعل الله لهم مخرجا۔ ہے اللہ تعالیٰ سٕنٛز پٲکی، رۄبن چھِ توتہِ بچنٕچ وتھ تھٲومٕژ۔ رۄبن فرموو کیٛاہ؟ توتہِ اگر نہٕ کِہیٖنۍ تہِ تگی، توتہِ کٔرۍ زِ یِمن ترٛٮ۪ن شخصیتن سۭتۍ کیٛاہ؟ محبت۔ نتہٕ اگر چھِنہ یہِ بچنٕچ وتھ چھِ، یِم تہِ وۄنۍ أسۍ کرو یِہوٚے درجہِ حٲصِل، أسۍ روزو یِہوٚے محبت کران۔ نہ، اَسہِ چھُ ہیٚرمٮ۪ن درجن تام علم حٲصِل کرُن، علمس سۭتۍ محبت کرن وول بنُن، علم بوزن وول بنُن۔ فإن من أبغض أهل العلم، ونان یُس سا اہل علمن سۭتۍ بغض آسہِ تھاوان، اگر کٲنٛسہِ آسن کھران علماء حق، سُہ کیٛاہ گژھِ؟ أحب هلاكهم، سُہ آسہِ نہ ونان یِم گژھِ مرنی۔ سیوٚدُے کتھا، یہِ چھِ سیوٚد کتھا۔ کانٛہہ اگر کٲنٛسہِ سۭتۍ نفرت تھاوان، سُہ کیٛاہ ونہِ؟ سُہ چھُ ونان یہِ گوٚژھ ییٚتھی روزُن، سُہ چھُ ونان یہِ گوٚژھ ختم گژھُن۔ ومن أحب هلاكهم، یُس محبت آسہِ کران کہِ یِم ہسا گژھِ ہلاک گژھٕنۍ، فقد أحب أن يطفأ نور الله في الأرض، یہِ چھُ پسند کران کہِ رۄبہٕ سُنٛد نوٗر، یعنی رۄبہٕ سُنٛد ہدایت، سُہ گوٚژھ بُجُن۔ چھُنہ سیوٚدُے کتھا؟ ويظهر فيها المعاصي والفساد، اور اتھ منٛز گژھِ گژھٕنۍ گۄناہ اور فساد۔ اس لیے اگر کٲنٛسہِ یُتھ ہیوٗ عقیدٕ آسہِ، وٕچھِو کوٚت چھُ یہِ واتان۔ فيخشى ألا يرفع له مع ذلك عمل، خوف چھُ کہِ أمِس کھسہِ نہٕ کانٛہہ عملٕے ہیوٚر۔ ما کھسٮ۪س؟ كما قال سفيان الثوري وغيره من السلف۔ توے چھُ علماہن سۭتۍ بغض تھاوُن۔ تُہۍ وٕچھِو وۄنۍ علماہن سۭتۍ بغض تھاوُن، وۄنۍ یُس صحابن سۭتۍ بغض تھاوِ اور صحابن پوٚتُس طعن آسہِ کران، تُہۍ وٕچھِو پتہٕ تٔمِس۔ وۄنۍ چھُ تھاوُن مسلہٕ أکِس اِنسانَس۔ یہِ گژھِ بیٚیہِ تھاوُن یاد، یُس علماہن سۭتۍ آسہِ تھاوان، علماء حقن سۭتۍ بغض اور باقٕے، سُہ چھُ پتہٕ واتان وارٕ وارٕ کوٚتن؟ صحابن تام۔ اور یُس صحابن سۭتۍ آسہِ تھاوان، سُہ چھُ علماہن تہِ کران۔ آو سمجھ؟ وكان بعض خدم الخلفاء يبغض أبا الفرج ابن الجوزي۔ ونان کینٛہہ ہسا ٲسۍ تَمہِ وقتہٕ کٮ۪ن بادشاہن ہٕنٛدۍ خٲدِم، تِم ٲسۍ بغض تھاوان ابن الجوزیَس سۭتۍ، عبدالرحمن ابن الجوزی، ابن القیم نہٕ کینٛہہ، یِہٕنٛز کِتاب تلبیس ابلیس چھِ۔ ويسعى في أذاه، سُہ اوس واریاہ زیادٕ کوٗشِش کران أمِس واتناوہو بہٕ تکلیٖف، بجهده، تمام سٹرایو اوس سُہ کران۔ فرآه بعضهم في منامه وهو يذهب به إلى النار۔ پتہٕ وُچھ سُہ کینٛہو شخصو خوابس منٛز، سُہ اوس یِوان جہنمس کُن پکناونہٕ، ییٚلہِ سُہ موٗدمُت آسہِ۔ فسئل عن سبب ذلك فقيل له كان يبغض ابن الجوزي۔ تٔمِس آو وننہٕ خوابس منٛز، یہِ اوس ابن الجوزی صٲبس سۭتۍ کیٛاہ تھاوان؟ بغض تھاوان۔ چھُنہ مومن سُنٛد خواب چھُ آسان، أسۍ وَنو نہٕ یقیٖنی طور پر، مومن سُنٛد خواب چھُ بشارت، یعنی مومن سُنٛد خواب چھُ پوٚز تہِ آسان، لیکن یقیٖنی طور پر چھِ وحی ییٚلہِ آسہِ رسول اللہ علیہ الصلوۃ والسلام، لیکن اَتھ منٛز چھُ اَسہِ اِشارٕ مِلان۔ اچھا، پتہٕ یُتھُے وننہٕ آو نا ابن الجوزی صٲبس، تِمو ووٚن، لما زاد تعصبه وأذاه لجأت إلى الله في كشف ستره۔ ییٚلہِ ہسا أمۍ سُنٛد تعصب بڑیو اور تکلیٖف واتناوُن بڑیو، مےٚ ہسا کوٚر رجوع اللہ تعالیٰ ہس کُن۔ مےٚ ووٚن کہِ رۄبا، یہِ ژھُنُن بے پردٕ کٔرِتھ۔ فقصمه الله تعالى قريبا، رۄبن ژھُن أمِس کمرٕے پھٕٹرٲوِتھ، یہِ ژھُن اللہ تعالیٰ ہن تباہ کٔرِتھ قریباً تہٕ موٗد۔ چھُنہ یُس علماہن سۭتۍ بغض تھاوِ، تٔمِس چھِ یِمے چیٖز گژھان۔ ولما قتل الحجاج سعيد بن جبير، ییٚلہِ حجاجن کوٚر شہیٖد کُس؟ سعید بن جبیر رحمہ اللہ۔ كان الناس كلهم محتاجين إلى علمه، لُکھ ٲسۍ تٔمۍ سٕنٛدِس علمس کُن محتاج، سُہ اوس نا عٲلِم۔ فمنعهم الانتفاع بعلمه، اس لیے حجاجن ییٚلہِ سُہ ژھُن شہیٖد کٔرِتھ، لُکو ما ہیوٚک تٔمِس نِش علمہِ نِش فٲیدٕ کٔرِتھ حٲصِل؟ فرؤي في المنام، اور خوابس منٛز آو وٕچھنہٕ، أن الحجاج قتل بكل قتيل قتله في الدنيا قتلة، اتھ کٔرۍزیو قتلة اتٮ۪ن، یہِ چھُنہٕ قتلة کینٛہہ۔ ونان خوابس منٛز آو وٕچھنہٕ کہِ یُس تہِ حجاجن مورمُت اوس دُنیاہس منٛز، تٔمۍ سٕنٛدِ بدلہٕ آو سُہ اکہِ اکہِ لٹہِ مارنہٕ ٲخرتس منٛز حظ۔ وقتل بسعيد بن جبير 70 قتلة۔ سعید ابن جبیر سۭتۍ، یعنی ییٚلہِ سُہ تٔمۍ مور، سعید ابن جبیر کوٚرُن شہیٖد، تَمہِ بدلہٕ آو سُہ 70 لٹہِ قتل کرنہٕ۔ یہِ چھُ سیوٚدُے کتھا، ییٚلہِ یوٗتاہ نفع آسہِ اور تٔمِس کانٛہہ نۄقصان واتنایہِ، تٔمِس چھُ تیوٗتاہ سزا آسان۔ اور بیٚیہِ اوس حجاج ابن یوسف اوس پتہٕ ونان تہِ، بہٕ ہسا کوٚرنس تباہ کٔمۍ؟ سعید ابن جبیر۔ تٔمِس اوس خوابس منٛز پتہٕ یِوان سعید ابن جبیر۔ آ سمجھ؟ اس لیے یہِ چھُ اتٮ۪ن اَسہِ تران فِکرِ۔ ولهذا المعنى كان أشد الناس عذابا من قتل نبيا۔ اَمے موٗجوٗب ہسا چھِ ساروی کھۄتہٕ شدیٖد عذاب تِمن، ییٚمۍ کانٛہہ پیغمبر شہیٖد کوٚر۔ کیٛازِ؟ لأنه سعى في الأرض بالفساد۔ کیٛازِ أمۍ کوٚر زٔمیٖنس منٛز فساد۔ ومن قتل عالما فقد قتل خليفة نبي۔ ییٚمۍ عالمِ حق مور کانٛہہ، تٔمۍ مور نبی صلی اللہ علیہ وسلم ہُنٛد خلیفہٕ۔ چھُنہ، یِم چھِنہ علماء، علماء چھِنہ انبیاء ہٕنٛدۍ وارث۔ فهو ساع في الأرض بالفساد أيضا۔ یہِ تہِ چھُ زٔمیٖنس منٛز فساد پھٔہلاوان۔ ولهذا قرن الله بين قتل الأنبياء وقتل العلماء الآمرين بالمعروف في قوله تعالى۔ توے جوٗڑ اللہ تعالیٰ ہن انبیاہن ہُنٛد شہیٖد یُن کرنہٕ اور علماء شہیٖد یُن کرنہٕ، یِم جوٗڑۍ اللہ تعالیٰ ہن۔ یِم علماء رٕژ رُت حُکُم ٲسۍ دِوان۔ رۄبن فرمو، ويقتلون النبيين بغير حق۔ یِم ہسا ٲسۍ پیغمبرن ناحق شہیٖد قتل کران۔ ويقتلون الذين يأمرون بالقسط من الناس۔ اور بیٚیہِ ٲسۍ یِم تِمن تہِ ماران، یِم عدلُک حُکُم دِہن لُکن منٛز۔ فبشرهم بعذاب أليم۔ یِمن دِیِو دردناک عذابٕچ خبر۔ تۄہہِ سمجھ یِوان؟ اس لیے رۄبن جوٗڑۍ اتٮ۪ن انبیاہن سۭتۍ کم جوٗڑِن؟ علماء۔ یِم اہلِ حق ٲسۍ، یِم لُکن حُکُم ٲسۍ دِوان۔ وقال عكرمة وغيره من السلف في قوله تعالى۔ ونان عکرمہ فرماوان چھُ اور باقی سلفو منٛز فرماوان، اللہ تعالیٰ فرماوان، من قتل نفسا بغير نفس، ییٚمۍ ہسا کانٛہہ نفس مور، قصاص اوس نہٕ سُہ کِہیٖنۍ تہِ، أو فساد في الأرض، یا زٔمیٖنَس منٛز فساد اوس نہٕ تٔمۍ پھٔہلومُت کینٛہہ، یعنی اگر تٔمِس شرعی سزا آسہِ کٲنٛسہِ اسلٲمی حُکمران دیُتمُت، تَمہِ بغٲرٕے مور کٲنٛسہِ ناحق، فكأنما قتل الناس جميعا، زَن تہِ تٔمۍ کیٛاہ مٲرۍ؟ سٲری اِنسٲنیت۔ ومن أحياها، ییٚمۍ اکھ نفس زِندٕ تھوٚو، أمِس کیٛاہ مدد کوٚرُن زِندٕ روزنَس منٛز؟ فكأنما أحيا الناس، زَن أمۍ سٲری لوٗکھ زِندٕ تھٲے۔ چھُنہ اَسہِ یہِ پَتہ؟ وٕچھِو، اَتھ ٲسۍ وَنان أڑۍ تفسیٖر، وَنان ٲسۍ من قتل نبيا، اَتٮ۪ن ہسا چھُ مُراد کیٛاہ؟ ییٚمۍ پیغمبر کانٛہہ کوٚر شہیٖد، أو إمام عدل، یا عادل بادشاہ کوٚرُن شہیٖد، قال فكأنما قتل الناس جميعا، زَن تٔمۍ سٲری لُکٕے مٲرۍ۔ ومن شد على عضد نبي أو إمام عدل فكأنما أحيا الناس جميعا۔ ییٚمۍ سپورٹ کوٚر کٲنٛسہِ پیغمبرس، تہٕ پننہِ وقتہٕ کِس پیغمبرس، یا کٲنٛسہِ عادل حُکمرانس کیٛاہ کوٚرُن؟ سپورٹ، زَن تہِ تٔمۍ سٲری لُکھ زِندٕ کٔرۍ۔ اَمہِ سۭتۍ چھُنہ سارنٕے فٲیدٕ واتان۔ گوٚو یہِ تہِ ٲسۍ اَتھ تفسیٖر کران۔ گوٚو یہِ اوس اَتٮ۪ن کیٛاہ اوس اَسہِ؟ کہِ علماہن چھِ آسان کیٛاہ؟ دُعا آسان کران سٲری مخلوٗقات۔ حتیٰ کہِ گاڈٕ تہِ چھِ تِہنٛدِ خٲطرٕ دُعا۔ گاڈ چھِ کیٛاہ دُعا کران؟ أسۍ چھا گاڈٕ کِنہٕ اِنسان؟ اَسہِ چھَنہ رۄبَن عقل دِژمٕژ، یعنی أسۍ چھِ مُکلف بنٲومٕتۍ، اَسہِ تہِ پَزِ کیٛاہ کَرُن؟ اہلِ علمَن خٲطرٕ دُعا کَرُن۔ ہاں، یِم قرآن و سُنتٕکۍ علماء چھِ، دُعات چھِ، تِہنٛدِ خٲطرٕ کیٛاہ کَرُن؟ دُعا کہِ اللہ تعالیٰ تھٲیِن تِمَن حفاظتَس منٛز۔ کٔرِو حظ آمیٖن۔ اور اللہ تعالیٰ کٔرِن اَسہِ دِیِن تِمو نِش استفادہ کرنُک توفیٖق۔ آمین۔ سٲنۍ دِل بٔرِن تِہِنٛدِ محبت سۭتۍ۔ پَتہٕ ہٮ۪کَن، یعنی اِنسان چھِ اِنسان آسان، تِمَن کیٛاہ ہٮ۪کَن کُنہِ ساتہٕ، کُنہِ ساتہٕ ہٮ۪کان چھِ کمزوٗری تہِ ٲسِتھ، لیکِن تِم کیٛاہ گژھن، یُس ییٚلہِ اَکھ سمندر آسان چھُ، تَتھ منٛز اگر کیٛاہ مَل پیوٗنٛت اوٚڑ گژھِ، تَمہِ سۭتۍ پیٚیہِ نہٕ سمندرَس کانٛہہ فرق۔ تِتھَے پٲٹھۍ علماہَن چھِ تیٖژاہ نیکی آسان اور خٲر آسان، یُس تہِ اَسہِ خٲر گوٚو حٲصِل، سُہ گوٚو تِمنٕے نِش۔ پَتہٕ اگر آسہِ تِمَن کانٛہہ خطا تہِ کُنہِ جایہِ گوٚمُت، سُہ کیٛاہ کَرو؟ سُہ چھُ تَتھ سٲرسٕے تَتھ سمندرَس منٛز گِرٕ گژھان، سُہ چھُنہٕ بوزنہٕ تَتہِ یِوان۔ یُس پَتہٕ سُے بیٚہہِ تُلنہِ، ہاں، تٔمۍ سٕنٛز مثال چھِ کَمِچ؟ مَچھِ ہِنٛدۍ پٲٹھۍ کیٛاہ؟ یۄس کیٛاہ چھِ گژھان؟ سٲری چیٖز ترٛٲوِتھ پِشابَس بیٚہوان پوٚتُس تُلنہِ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ اَسہِ تھاوُن یاد۔ قوله صلى الله عليه وسلم: وفضل العالم على العابد كفضل القمر ليلة البدر على سائر الكواكب۔ عالمہٕ سٕنٛز فضیلت چھےٚ عابدس پٮ۪ٹھ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ 14مہِ زوٗنہِ ہٕنٛز فضیلت چھےٚ باقین کواکبن پٮ۪ٹھ۔ ٹھیٖک چھا؟ یہِ وَنہِ نا پانے کواکب کیٛاہ گوٚو۔ وَنان، وقد روي هذا المعنى عن النبي صلى الله عليه وسلم أيضا من حديث معاذ وأبي الدرداء ولكن إسنادهما منقطع۔ وَنان، یُس ہسا ییٚتٮ۪ن آو نا یہِ بیان کرنہٕ، یِہوٚے چھُ آمُت کرنہٕ باقین سندن منٛز تہِ۔ معاذ رضی اللہ عنہ سٕنٛدِس حدیثس منٛز اور ابو الدرداء صٲبنِس حدیثس منٛز، لیکن تِم ہسا چھِ منقطع، تِمن چھُ کیٛاہ؟ تِمن چھُ سندن منٛز کیٛاہ؟ انقطاع۔ لیکن یہِ حدیث چھُنہ صحیح، لیکن تِم ہُم روایتہٕ چھِ ضعیف۔ گوٚو وَنان تِمن منٛز تہِ چھُ آمُت۔ وفي هذا المثل، وَنان یۄس ہسا یہِ مثال دِژ نا رسول اللہ علیہ الصلوۃ والسلامو، تشبيه للعالم بالقمر ليلة البدر، اَتٮ۪ن آیہِ تشبیہ دِنہٕ عالمس کتھ سۭتۍ؟ زوٗنہِ سۭتۍ، لیلۃ البدر، یعنی ییٚمہِ ساتہٕ سۄ پوٗرٕ آسان چھِ۔ وهو نهاية كماله، 14ہِم لیلۃ البدر کیٛاہ چھِ آسان؟ ییٚمہِ ساتہٕ یہِ کامل چھِ آسان، اَمہِ ہیوٚر ہیٚکہِ نہٕ وۄنۍ زوٗن ٲسِتھ بٔڑ۔ وتمام نوره، اَمہِ ساتہٕ چھِ أمِس مُکمل روشنی آسان۔ اَتھ سۭتۍ دِژ کَتھ تشبیہ؟ عٲلمَس دِژٕکھ أتھۍ سۭتۍ تشبیہ۔ وتشبيه للعابد بالكواكب، اور عابدَس دِژٕکھ تشبیہ کَتھ سۭتۍ؟ تارکَن سۭتۍ۔ سُہ تَرِ اَسہِ وٕنی فِکرِ کواکب کَم چھِ۔ آو سمجھ؟ دِژ کَتھ تشبیہ؟ وَنان، وأن بين العالم والعابد من التفاوت في الفضل ما بين القمر ليلة البدر والكواكب۔ اور عالمس اور عابدس منٛز چھِ فضیلتس منٛز، درجس منٛز تیٖژاہ فرق، یِتھ پٲٹھۍ 14ہمہِ زوٗنہِ اور امہِ دۄہ یِم کواکب آسان چھِ، تِمن منٛز فرق چھِ۔ کۭژاہ فرق چھِ؟ تارکہٕ سۭتۍ کوٗتاہ یی بوزنہٕ اِنسانن؟ ما یی لایٹ اَتھِ؟ زوٗنہِ سۭتۍ کیٛاہ چھِ آسان؟ سٲرسٕے چھِ روشنی پھٔہلان۔ وَنان، والسر في ذلك، وَنان، اَتھ کیٛاہ سِکرِٹ چھُ پتہٕ کَنہِ؟ والله أعلم، یعنی اللہ تعالیٰ چھُ زیادٕ بہتر زانان۔ سُہ گوٚو، أن الكوكب ضوءه لا يعدو نفسه، وَنان، یُس ہسا یہِ تارُک چھُ آسان، اَمِچ روشنی چھَنہٕ پننہِ پانہٕ نٮ۪بر نیران، سۄ چھِ تٔتھی آسان۔ وأما القمر ليلة البدر فإن نوره يشرق على أهل الأرض جميعا۔ روٗز 14ہِم زوٗن، تَمِچ روشنی چھِ سٲرسٕے زٔمیٖنَس پٮ۪ٹھ پھٔہلان۔ فيعمهم نوره فيستضيئون بنوره۔ اَمہِ زوٗنہِ ہٕنٛز روشنی چھِ یِمَن سٲرسٕے پھٔہلان اور یِم چھِ روشنی کران حٲصِل اَمہِ زوٗنہِ ہٕنٛدِ روشنی سۭتۍ۔ فيهتدون به في مسيرهم۔ یِم چھِ وَتھ لَبان کیٛاہ؟ اَمہِ زُنہٕ گاشہِ سۭتۍ۔ چھا؟ یِتھَے پٲٹھۍ چھِ عالم تہِ کیٛاہ چھِ؟ عالم تہِ چھُنہ یِتھَے پٲٹھۍ۔ وإنما قال على سائر الكواكب، وَنان رسول اللہ علیہ الصلوۃ والسلام فرموو باقین کواکبن پٮ۪ٹھ۔ ولم يقل على سائر النجوم۔ نجوم فرمووُکھ نہٕ، حالانکہ کواکب تہِ گٔے تارک اور نجوم تہِ کیٛاہ گٔے؟ وَنان کیٛازِ؟ وَنان لأن الكواكب هي التي لا تسير ولا يهتدى به۔ ہاں، فهي بمنزلة العابد الذي نفعه مقصور على نفسه۔ وَنان کواکب ہسا گٔے تِم تارک یِم نہٕ اورٕ یورٕ پھیران چھِ اور تَمہِ ذٔریعہٕ چھُنہٕ، تِم گٔے تِم تارک یِم نہٕ وَتھ وٕچھنَس لگان چھِ۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ یہِ عبادت کرن وول یہِ شخص یُس چھُ آسان، أمۍ سُنٛد نفع کٔمِس واتان چھُ؟ أمۍ سٕے پانَس۔ وأما النجوم فهي التي يهتدى بها۔ یِم وۄنۍ نجوم چھِ، نجوم گٔے تِم تارک یِمو ذٔریعہٕ وَتھ چھِ یِوان حٲصِل۔ آو تۄہہِ سمجھ؟ گوٚو اس لیے ییٚتٮ۪ن آو وَننہٕ کواکب، کیٛازِ عبادت گُزار شخص یُس آسان چھُ، تٔمۍ سُنٛد نفع کٔمِس چھُ؟ أمۍ سٕے یوت آسان۔ ہاں، یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان چھُ، كما قال تعالى وبالنجم هم يهتدون۔ یِم ہسا چھِ کیٛاہ؟ نجمو ذٔریعہٕ ہسا چھِ یِم، یعنی وَتھ وٕچھان کَپٲرۍ چھُ گژھُن، ییٚلہِ ریگِستانن یا سمندرن منٛز آسان۔ تۄہہِ آو سمجھ؟ گوٚو رسول اللہ علیہ الصلوۃ والسلامو کیٛازِ فرموو اَتٮ۪ن کیٛاہ؟ کواکب۔ وَنان وقال وهو الذي جعل لكم النجوم۔ سُہ ہسا چھُ سُہ اللہ تعالیٰ ییٚمۍ تُہنٛدِ خٲطرٕ کیٛاہ بَنٲے؟ نجوم، لتهتدوا بها في ظلمات البر والبحر، تاکہِ تُہۍ کٔرِو وَتھ حٲصِل سمندرن اور خۄشکِیَن ہٕنٛدٮ۪ن اَنہِ گَٹٮ۪ن منٛز کٔرِو کیٛاہ تُہۍ حٲصِل؟ وَتھ حٲصِل تِمو نجوٗمو ذٔریعہٕ۔ گوٚو یِمو ذٔریعہٕ وَتھ چھِ یِوان حٲصِل کرنہٕ، تِم کَم؟ تِم چھِ نجوٗم۔ اور یِم أکسٕے، یعنی یِم نہٕ موٗو کران چھِ کِہیٖنۍ، تِم گٔے کواکب، تِمو ذٔریعہٕ چھِنہٕ وَتھ یِوان حٲصِل کرنہٕ۔ گوٚو تَوَے ییٚتٮ۪ن آو وَننہٕ کہِ عالمَس اور عابدَس آو کرنہٕ پانہٕ ؤنۍ کمپیرزن، ہُمِس آیہِ دِنہٕ تشبیٖہ کَتھ سۭتۍ؟ 14ہمہِ زوٗنہِ سۭتۍ، ہُمَن آیہِ دِنہٕ کَتھ؟ ہُمَن تارکَن سۭتۍ، یِم نہٕ مگر ہُتھ ڈایریکشنَس خٲطرٕ لگان چھِ بکار۔ وكذلك مثل العلماء من أمته بالنجوم في الحديث الذي سبق ذكره۔ وٕچھِو تُہۍ، علماہن آیہِ نا بیٛاکھ مثال، یۄس اَسہِ اَمہِ برونٛٹھ پٔر، تَتٮ۪ن آیہِ علماہن دِنہٕ تشبیٖہ کَمَن سۭتۍ؟ نجوٗمَن سۭتۍ، کواکبَن سۭتۍ نہٕ، کیٛازِ نجوٗمو سۭتۍ چھِ کیٛاہ یِوان؟ وَتھ حٲصِل کرنہٕ۔ تَتٮ۪ن آیہِ بیٚیہِ اَکہِ اعتبار کرنہٕ ذِکِر۔ تۄہہِ آو سمجھ؟ وٕچھِو کوٗتاہ زبردست نۄقطہٕ چھُ یہِ۔ تُہۍ گٔیوٕ خۄش؟ وكذلك روي عنه أنه قال، وَنان یِتھَے پٲٹھۍ چھُ آمُت رِوایت کرنہٕ، یعنی یہِ چھِ اکھ رِوایت، یہِ چھِنہٕ مضبوٗط تیٖژاہ کینٛہہ۔ فرمووُکھ، أصحابي كالنجوم، میٲنۍ صحابہ ہسا چھِ تارک۔ فبأيهم اقتديتم اهتديتم، ییٚمِس تہِ تُہۍ اقتدا کٔرِو، تُہۍ کیٛاہ لٔبِو؟ ہدایت۔ سیوٚدُے کتھا، یعنی صحابو منٛز ییٚمِس تہِ کانٛہہ فالو کرِ، سُہ کیٛاہ لبہِ؟ ہدایت۔ گوٚو ییٚتٮ۪ن تہِ آیہِ صحابن کیٛاہ وننہٕ؟ یِم ہسا چھِ نجوٗم، کواکب نہٕ نجوٗم، کیٛازِ نجوٗمو سۭتۍ چھُ یِمن وتھ لبنہٕ ریگِستانن اور سمندرن منٛز۔ وقد قيل، وٕچھِو بیٛاکھ اکھ ریٖزن ونان، وننہٕ ہسا آو، إن القمر إنما يستفيد نوره من ضوء الشمس۔ ونان کہِ زوٗن ہسا چھِ پنٕنۍ روشنی کمہِ پٮ۪ٹھ کران حٲصِل؟ آفتاب پٮ۪ٹھٕ۔ ہاں، كما أن العالم نوره مقتبس من نور الرسالة۔ یِتھ پٲٹھۍ عالم سُنٛد نوٗر یُس چھُ آسان، سُہ چھُ کیٛاہ؟ رسالت کہِ نوٗر نِش أمۍ آسان حٲصِل کوٚرمُت۔ آوا سمجھ؟ فلذلك شبه بالقمر ولم يشبه بالشمس۔ توے آیہِ تشبیہ دِنہٕ زوٗنہِ سۭتۍ، آفتابس سۭتۍ آیہِ نہٕ دِنہٕ۔ کانٛہہ زن وَنہِ، ہے، آفتابٕچ مثال کیٛازِ دِژٕکھ نہٕ؟ تَمِچ روشنی چھِ زیادٕ تیز آسان۔ اَتھ منٛز چھُ اِشارٕ کہِ عالمس چھَنہٕ یہِ پَنٕنۍ علم آسان کینٛہہ، أمِس چھُ یہِ حٲصِل آسان کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم نِش۔ کوٗتاہ زبردست مثال چھِ یہِ۔ ہاں۔ ولما كان الرسول سراجا منيرا، ییٚلہِ رسول اللہ علیہ الصلوۃ والسلام چھِ کیٛاہ؟ روشن چراغ، روشن ژونٛگ، يشرق نوره على الأرض، یِہٕنٛز روشنی کیٛاہ؟ سٲرسٕے زٔمیٖنَس پٮ۪ٹھ پھٔہلِتھ چھِ۔ كان العلماء ورثته وخلفاءه مشبهين بالقمر عند تمام نوره وإضاءته۔ یِم تِہِنٛدۍ وارث آسان، تِم کیٛاہ چھِ؟ تِم چھِ تِمن زوٗنن ہٕنٛدۍ پٲٹھۍ، یِم کیٛاہ؟ ییٚمہِ کہِ نوٗرٕ سۭتۍ باقٕے سورُے زٔمیٖن روشن گژھان چھُ، ییٚمہِ ساتہٕ تِہُنٛد نوٗر مُکمل آسان چھُ۔ آو نا سمجھ؟ گوٚو رسول اللہ علیہ الصلوۃ والسلام چھِ کیٛاہ؟ یعنی سراجا منیرا چھِ نا؟ اور پتہٕ علماء چھِ تَمے ژانٛگہِ پٮ۪ٹھ حٲصِل کران، یُس تِم وحی ہٮ۪تھ آے، یُس تِم شریعت ہٮ۪تھ اَسہِ نِش آے۔ وفي الصحيح عن النبي صلى الله عليه وسلم، ونان صحیح روایتس منٛز، صحیحس منٛز چھُ آمُت، یعنی صحیح بخاری، صحیح مسلمس منٛز ونان چھُ، رسول اللہ علیہ الصلوۃ والسلام فرمو، إن أول زمرة يدخلون الجنة على صورة القمر، کہِ گۄڈٕنِچ جماعت یۄس جنتس منٛز دٲخل گژھِ، تِم آسن زوٗنہِ ہٕنٛدۍ پٲٹھۍ، 14ہمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ آسن تِم۔ یِتھ پٲٹھۍ زوٗن چھِ آسان 14ہِم زٔمیٖن والٮ۪ن باسان چھِ۔ ثم الذين يلونهم على أضوأ كوكب دري في السماء۔ اور پتہٕ فرمووُکھ، یِم ہسا پتہٕ دوٚیِم جماعت آسن، تِم آسن تِمن چمکدار کوکبن ہٕنٛدۍ پٲٹھۍ۔ کمن ہٕنٛدۍ پٲٹھۍ؟ کوکبن ہٕنٛدۍ پٲٹھۍ، تِمن تارکن ہٕنٛدۍ پٲٹھۍ، یُس أسۍ ییٚتٮ۪ن پران چھِ، یِم ہسا دوٗر آسان چھِ آسمانس پٮ۪ٹھ۔ چھُنہ یہِ حدیث آمُت؟ گۄڈٕنِچ آسن کمِکۍ پٲٹھۍ؟ 14ہمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ وۄنۍ وَنو تۄہے، یَتھ حدیثس سۭتۍ رلاوو، تیٚلہِ کم چھِ یِم؟ علماء۔ اور پتہٕ ہُہ رلاوو ہُہ بیٚیِس سۭتۍ، تیٚلہِ کم چھِ تِم؟ یِم عبادت گُزار آسن۔ گوٚو تِم تہِ گژھن، لیکن ہُمن چھِ زیادٕ فضیلت۔ دُرِّیُن کیٛاہ گوٚو؟ مطلب، یُس چمکدار آسان چھُ، روشن آسان چھُ۔ ولا يبعد والله أعلم، وَنان اَتھ، یہِ چھُنہٕ بعید کہِ اللہ تعالیٰ چھُ بہتر زانان، أن العلماء الربانيين من الزمرة الأولى۔ یِم ربانی علماء آسن، تِم آسن گۄڈٕنِکِس جماعتس منٛز۔ کیٛازِ اَتٮ۪ن آو وَننہٕ، یِم آسن 14ہمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ كما كانوا في الدنيا بمنزلة القمر ليلة البدر لأهل الأرض۔ یِتھ پٲٹھۍ یِم دُنیاہَس منٛز ٲسۍ 14ہمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ زٔمیٖن والٮ۪ن ہٕنٛدِ خٲطرٕ، تِتھَے پٲٹھۍ گژھن یِم جنتس منٛز تہِ دٲخل گۄڈٕنیتھٕے۔ وقد يشاركهم في ذلك المبرزون من العباد۔ اور یِمن ہٮ۪کن اتھ منٛز شریٖک ٲسِتھ یِم بندگی کرن، عبادت کرن والٮ۪و منٛز یِم زیادٕ تھزر بجر وٲلۍ ٲسۍ، یِم رۄب سٕنٛز زبردست عبادت ٲسۍ کران۔ ولا سيما من انتفع الناس باستماع أخبارهم۔ خاص طور پر تِم عابد شخص، تِم عبادت گُزار شخص، یِہنٛزٕ سٹوریز بوٗزِتھ کہِ لُکھ چھِ کیٛاہ کران؟ نفع کران حٲصِل۔ چھِنہ أسۍ وَنان کُنہِ ساتہٕ، فلٲنۍ شخص ہسا چھُ اوسمُت، سُہ ہسا اوس کران ییٖژاہ عبادت، سُہ ہسا اوس ییٖتیٛاہ اذکار کران۔ أسۍ چھِنہ گژھان موٹِویٹ کرنہٕ خٲطرٕ؟ گوٚو، أمِس تہِ مِلہِ نا اَمیُک فٲیدٕ، أمۍ سٕنٛدِ سۭتۍ مِلے اَسہِ موٹِویشن۔ گوٚو، یِم تہِ ہٮ۪کن اتھ منٛز دٲخل۔ ورقت القلوب عند ذكرهم، یِہُنٛد ذِکر کرنہٕ سۭتۍ دِل نرمان چھِ، ییٚلہِ أسۍ تِہُنٛد ذِکر کران چھِ۔ وحنت إلى اقتفاء آثارهم، اور سٲنۍ دِل چھِ مٲیِل گژھان کہِ أسۍ تہِ کرہو یِہوٚے طریٖقہٕ اختیار تِمن عبادت گُزار شخصن ہُنٛد۔ گوٚو، تِمے ہسا آسن گۄڈٕنِکۍ، تِم تہِ ہٮ۪کن یِمن گۄڈٕنِکٮ۪ن علماہن سۭتۍ شٲمِل۔ أما الزمرة الثانية فهم عموم العباد۔ عموم، یعنی تِم گٔے پتہٕ کم، یِم باقٕے بندگی ٲسۍ کران، یِم نہٕ مگر علمس منٛز کانٛہہ تھوٚد مقام ٲسۍ تھاوان کِہیٖنۍ تہِ۔ چھُنہ ٹھیٖک؟ گوٚو اس لیے یہِ چھُ اَتٮ۪ن اَسہِ تران فِکرِ۔ رلیو نا ہُتھ سۭتۍ؟ رلیو نا یہِ حدیث رلیو نا ہُتھ سۭتۍ کہِ گۄڈٕنِچ جماعت ہسا آسہِ، یعنی یُس باسان چھُ، ییٚتٮ۪ن چھِ کیٛاہ؟ علماہٕے آسان۔ اور انبیاء چھِ علماہن ہٕنٛدۍ سردار، گۄڈٕ آسان کم؟ انبیاء اور پتہٕ آسان سۭتۍ سۭتۍ کم تِمن؟ ولما مات الأوزاعي، ونان ییٚلہِ ہسا امام اوزاعی گُزریو رحمۃ اللہ علیہ، وكان إمام أهل الشام في العلم، ونان یہِ اوس اہلِ شامن ہُنٛد کیٛاہ؟ شام کٮ۪ن لُکن ہُنٛد امام علمس منٛز، مع شدة عبادته وكثرة خشيته وخوفه، اور بیٚیہِ اوس یہِ شدیٖد عبادت تہِ کران، بیٚیہِ اوس أمِس زبردست خشیت اور خوف کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد۔ رُئي في المنام، یہِ آو وٕچھنہٕ کتھ منٛز؟ خوابس منٛز۔ فقال، ونان أمۍ ووٚن پوٚتُس، چھُنہ خوابس منٛز کانٛہہ وٕچھان، یِتھ پٲٹھۍ تُہۍ ونان چھِو، مےٚ حظ وٕچھ خوابس منٛز، کانٛہہ ونان مےٚ وٕچھ خوابس منٛز فلٲنۍ، ہے، تٔمِس حظ ٲس کیٛاہ حالتٕے خراب گٔمٕژ۔ ہے، سُہ حظ اوس ترٛیش، مےٚ حظ مٔنٛگۍ فلٲنۍ ترٛیش۔ چھُنہ کانٛہہ وَنان زَن؟ أسۍ چھُنہ کانٛہہ وَنان خوابَس منٛز؟ یہِ ہیٚکہِ نہ گٔژھِتھ۔ پَتہٕ چھُ یہِ کٲنٛسہِ وَنان، سُہ چھُ وَنان، "نیر صدقہٕ کٔرۍزِ، مسجد دیٖزِ کانٛہہ پونٛسہٕ۔" چھُنہ؟ یہِ چھُ، یا مےٚ حظ باسیو تٔمِس چھُ کیٛاہ، کفن وفن چھُنہٕ تٔمِس سورُے ختم گوٚمُت، مےٚ حظ وُچھ سُہ عُریانٕے۔ پتہٕ چھِ تٔمِس کیٛاہ یِوان علماء، یہِ چھُ پرٛٲنِس وقتس منٛز تہِ، پتہٕ ٲسۍ علماء تِمن ونان، صدقہٕ کٔرِو، استغفار کٔرِو تٔمۍ سٕنٛدِ خٲطرٕ۔ گوٚو سُہ چھُ آمُت، تِتھے پٲٹھۍ یہِ تہِ آو وٕچھنہٕ کُس؟ امام اوزاعی۔ ونان یہِ اوس علم تہِ پران اور بیٚیہِ کیٛاہ؟ علمس منٛز تہِ اوس امام اور عبادت تہِ اوس کران شدیٖد۔ ونان أمۍ ووٚن پتہٕ کٔمِس خواب وٕچھن وٲلِس، ووٚنُس، "ما رأیت هناک اعظم من درجة العلم۔" ووٚنُس، مےٚ نسا لوٚب نہٕ ییٚتہِ، تتہِ نسا لوٚب نہٕ مےٚ علمہٕ کھۄتہٕ بیٚیہِ کانٛہہ درجہٕ تھوٚد، ثم درجة المحزونین۔ اور بیٚیہِ کم؟ علمہٕ پتہٕ کُس درجہٕ لوٚبُم؟ یِم غمگیٖن ٲسۍ آسان، مطلب یِمن رۄبہٕ سُنٛد خوف، یعنی اہل الخوف من اللہ والخشیة والحزن۔ یِمن رۄبہٕ سُنٛد خوف اوس آسان، ہاں، اَکہِ طرفہٕ اوسُکھ اُمید تہِ آسان، بیٚیہِ طرفہٕ اوسُکھ خوف تہِ آسان، اور تَمے وجہ سۭتۍ ٲسۍ تِم کُنہِ ساتہٕ غمگیٖن گژھان۔ یِہُنٛد لوٚبُم پتہٕ دوٚیِم درجہٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھِ اَتٮ۪ن تہِ کیٛاہ آو وَننہٕ اَتھ منٛز؟ أسۍ چھِنہٕ خوابو سۭتۍ استدلال کران کینٛہہ، لیکن یِم چیٖز چھِ گٔمٕتۍ، تَوَے چھِ ابن رجب صٲب یِم تہِ ذِکِر کران۔ وقد دل هذا الحديث على تفضيل العلم على العبادة تفضيلا بينا والأدلة الدالة على ذلك كثيرة۔ وَنان یہِ حدیث یُس أسۍ پران چھِ، یہِ چھُ کران دلالت کہِ علمس ہسا چھِ فضیلت، یعنی کتھ پٮ۪ٹھ؟ عبادتس پٮ۪ٹھ بالکل واضح پٲٹھۍ چھُ یہِ کران بیان۔ یعنی یہِ چھُ واضح فضیلت چھِ علمس کتھ پٮ۪ٹھ؟ عبادتس پٮ۪ٹھ۔ اور اتھ پٮ۪ٹھ چھِ واریاہ زیادٕ دلائل تہِ۔ قال الله تعالى: هل يستوي الذين يعلمون والذين لا يعلمون؟ رب فرماوان، کیٛاہ تِم گژھنہٕ برابر یِم علم تھاوان چھِ اور تِم یِم نہٕ علمٕے تھاوان چھِ؟ اتھ چھُ جواب کیٛاہ؟ یِم گژھن نہٕ برابر کِہیٖنۍ تہِ۔ یِتھے پٲٹھۍ اللہ تعالیٰ فرماوان، "يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات۔" اللہ تعالیٰ کرِ تۄہہِ منٛز ایمان والٮ۪ن اور یِمن علم آو عطا کرنہٕ، تِمن کرِ درجاتن منٛز بُلندی۔ کمن پٮ۪ٹھ بڑاوٮ۪کھ درجات؟ یِمن نہٕ علم آسہِ، تی ونان، یعنی على الذين آمنوا ولم يؤتوا العلم۔ یعنی کمن پٮ۪ٹھ کرٮ۪کھ درجاتن منٛز بُلندی؟ یِمو ایمان اوٚن لیکن علم اوسُکھ نہٕ۔ كذا قال ابن مسعود وغيره من السلف۔ یِہوٚے چھُ ووٚنمُت ابن مسعود اور باقیو سلفو منٛز باقیو۔ ولم يؤتوا، ہاں، ولم يؤتوا العلم۔ تۄہہِ آو سمجھ؟ اتٮ۪ن تہِ گٔے علمٕچ فضیلت۔ وخرج الترمذي من حديث أبي أمامة عن النبي صلى الله عليه وسلم أنه ذكر له رجلان۔ ونان نبی صلی اللہ علیہ وسلم نِش آو ذِکِر کرنہٕ دۄن شخصن ہُنٛد۔ أحدهما عابد والآخر عالم۔ اکھ اوس عابد اور بیٛاکھ کیٛاہ اوس؟ عالم۔ سُہ آسہِ نا عبادت آسہِ ہا کران۔ یِم تہِ ؤنِو عالم مطلب گوٚو یہِ آسہِ نہٕ پتہٕ نٮ۪ماز تہِ پران کِہیٖنۍ۔ فقال صلى الله عليه وسلم، وٕچھِو رسول اللہ علیہ الصلوۃ والسلام کیٛاہ فرموو؟ فرمووُکھ، "فضل العالم على العابد كفضلي على أدناكم۔" فرمووُکھ، عالمس چھےٚ، یعنی عبادت گُزارس پٮ۪ٹھ، یعنی یُس أمِس نہٕ علم آسہِ کِہیٖنۍ تہِ، تٔمِس چھِ فضیلت تٔمِس پٮ۪ٹھ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ مےٚ چھِ فضیلت تۄہہِ منٛز، یُس کیٛاہ ساروی کھۄتہٕ بٔنمہِ درجُک کانٛہہ صحابی چھُ۔ رسول اللہ علیہ الصلوۃ والسلام کۭژاہ فضیلت ٲس؟ أسۍ ما ہٮ۪کو تَتھ سۭتۍ، ہٮ۪کو نہٕ کمپیرزنٕے کٔرِتھ۔ فرمووُکھ، عالمس چھےٚ أکِس عابدس پٮ۪ٹھ تِژھٕے فضیلت آسان، یُس صرف عابد آسہِ لیکن علم آسٮ۪س نہٕ، مگر بیٛاکھ آسہِ ہورٕ عبادت تہِ کران، بیٚیہِ کیٛاہ آسٮ۪س؟ علم تہِ۔ یہِ چھِ صحیح روایت۔ اتھ شیخ البانی ونان صحیح۔ وقال صحيح حسن غريب، ہاں؟ امام ترمذی چھُنا، یِم ٹرمینالوجی چھِ امام ترمذی صٲبٕنۍ۔ وخرج أيضا هو وابن ماجه من حديث ابن عباس عن النبي صلى الله عليه وسلم۔ یہِ چھِ ضعیف روایت، ہاں؟ فرمووُکھ، "فقيه واحد أشد على الشيطان من 1000 عابد۔" اکھ فقیہ ہسا چھُ، ہاں، اکھ علم تھاون وول ہسا چھُ شیطانس پٮ۪ٹھ 1000 عبادت گُزارو کھۄتہٕ زیادٕ سخت۔ یعنی یہِ چھُ پزر کہِ یُس علم تھاون وول آسہِ، سُہ چھُ شیطانس پٮ۪ٹھ کیٛاہ گژھان؟ سخت۔ سُہ، یعنی أمِس چھُ قرآن سُنتُک علم آسہِ، لیکن یہِ روایت چھَنہٕ صحیح، یہِ روایت چھِ ضعیف۔ یہِ روایت کیٛاہ چھےٚ؟ ضعیف۔ لیکن معنی یُس اتھ منٛز چھُ، سُہ کیٛاہ چھُ؟ ییٚمِس علم آسہِ، سُہ گژھِ۔ یعنی تٔمِس چھِ آسان پتہ کہِ کپٲرۍ ہٮ۪کہٕ بہٕ کتھ منٛز؟ گُمرٲہی منٛز گٔژھِتھ، کپٲرۍ ہٮ۪کہِ مےٚ شیطان فتنس منٛز ترٲوِتھ۔ امہِ پتہٕ یُس بیٛاکھ روایت چھےٚ، سۄ تہِ چھےٚ ضعیف۔ وَنان، وخرج ابن ماجہ، یِتھ پٲٹھۍ گژھیو نہٕ تۄہہِ حٲل، ہا، ضعیف تہِ چھِ کران ذِکِر، لیکن پتہٕ چھِ آسان غرض کہِ ییٚلہِ تِم چھِ مجموعی طور پر کُنہِ ساتہٕ اکھ أکِس تقویت دِوان، سپورٹ کران، یا کُنہِ ساتہٕ چھِ آسان یِتھے پٲٹھۍ تَمیُک یُس معنی چھُ آسان، سُہ چھُ آسان صحیح۔ فرماوان چھُ ابن ماجہ، امام ابن ماجہ انان چھُ رحمۃ اللہ علیہ، من حدیث عبد الله بن عمرو أنه قال: خرج رسول الله صلى الله عليه وسلم ذات يوم فدخل المسجد۔ ونان رسول اللہ علیہ الصلوۃ والسلام ہسا درٛاے، اتھ حدیثس منٛز چھُ آمُت کہِ درٛاے، یہِ چھُنہ ضعیف روایت، کہِ تِم ہسا ژاے مسجد منٛز، فإذا هو بحلقتين، اتہِ ٲسۍ زٕ سرکلز بنٲوِتھ، یعنی زٕ، یعنی درسس منٛز بِہِتھ۔ اچھا، إحداهما يقرؤون القرآن، یتھ منٛز أکِس جایہِ یِم ٲسۍ بِہِتھ گروپ، تِم ٲسۍ پران کیٛاہ؟ ويدعون الله عز وجل، تِم ٲسۍ اللہ تعالیٰ ہس دُعا کران، والأخرى يتعلمون ويعلمون، اور بیٛاکھ ٲسۍ، تِم ٲسۍ ہیٚچھان تہٕ ہیٚچھناوان۔ فقال رسول الله صلى الله عليه وسلم: كل على خير، سٲری ہسا چھِ خٲرس پٮ۪ٹھ۔ هؤلاء يدعون الله عز وجل ويقرؤون القرآن، یِم ہسا چھِ اللہ تعالیٰ ہس دُعا کران اور قرآن پران۔ فإن شاء أعطاهم وإن شاء منعهم، اگر رۄب یژھِ تہٕ دِیَکھ یہِ منٛگان چھِ، اور رۄب اگر یژھِ تہٕ رُکاوِ، دِیَکھ نہٕ کِہیٖنۍ۔ وهؤلاء يتعلمون ويعلمون، ہاں، اور یِم ہسا چھِ ہیٚچھان تہٕ ہیٚچھناوان۔ وإنما بعثت معلما، اور بہٕ ہسا چھُس آمُت سوزنہٕ کیٛاہ بنٲوِتھ؟ معلم بنٲوِتھ۔ فجلس معهم، اور رسول اللہ علیہ الصلوۃ والسلام بیٖٹھۍ تِمنٕے نِش۔ یعنی یِم ہیٚچھان تہٕ ہیٚچھناوان ٲسۍ۔ اَسہِ ووٚن نا، یہِ چھِ ضعیف روایت، لیکن معنی چھُ اَتھ تہِ صحیح، یہِ چھُ پٔتمٮ۪ن حدیثن سۭتۍ رلان کہِ ہیٚچھناوَن والٮ۪ن ہسا چھِ فضیلت۔ وخرجه ابن المبارك في كتاب الزهد وزاد فيه بعد قوله وإنما بعثت معلما هؤلاء أفضل۔ ونان ابن مبارک صٲبن چھِ یِہے روایت أنمٕژ کتاب الزہدس منٛز، تتھ منٛز چھِ پتہٕ ایکسٹرا الفاظ، سُہ گوٚو کہِ یِمے ہسا چھِ افضل۔ یہِ توٚر نا اَسہِ ہُمو حدیثو تل تہِ فکرِ، یِم عبادت آسن کران، تِمن پٮ۪ٹھ چھِ افضل تِم، یِم کیٛاہ آسن، یِمن علم تہِ آسہِ۔ وخرج الطبراني من حديث عبد الله بن عمرو عن النبي صلى الله عليه وسلم: قليل الفقه خير من كثير العبادة۔ اگر أمِس کیٛاہ علم آسہِ قلیل، ہاں، یعنی علمس منٛز کرِ یہِ تھوڑا بہت کینٛہہ حٲصِل، یہِ چھُ زیادٕ افضل کمہِ کھۄتہٕ، اگر یہِ کثیر نفلی عبادت کرِ۔ ٹھیٖک چھا؟ یہِ تہِ چھا رلان ہُتھ ہیٚرمِسٕے سۭتۍ؟ یہِ ترِ اَسہِ وۄنۍ، یعنی یُس اَمہِ پتُک حدیث چھُنا، سُہ چھُ یَتھ سپورٹ کران، سۄ چھِ صحیح روایت اَمہِ پتٕچ۔ وخرج البزار والحاكم وغيرهما بأسانيد متعددة مرفوعا۔ ونان امام بزار اور امام حاکم ہسا چھُ انان واریاہو سندو، فضل العلم أحب إلى الله من فضل العبادة۔ فرمووُکھ، ایکسٹرا علم ہسا چھُ کیٛاہ؟ اللہ تعالیٰ ہس زیادٕ پسند کمہِ کھۄتہٕ؟ اکھ ایکسٹرا نفلی عبادتو کھۄتہٕ۔ علم تہِ چھُنا بذات خود عبادت۔ وخير دينكم الورع۔ اور تُہنٛدِ دیٖنہٕ منٛز چھُ ساروی کھۄتہٕ بہتریٖن کوالٹی تقویٰ اختیار کرُن۔ یعنی تقویٰ، ورع مطلب گوٚو احتیاط کرُن، زُہد اختیار کرُن، دُنیا نِش بے رغبتی اختیار کرٕنۍ۔ یعنی تِم چیٖز ترٛاوٕنۍ یِم أمِس ٲخرتس منٛز نۄقصان واتناوَن، یِہوٚے ہسا چھِ بہتریٖن کوالٹی۔ گوٚو اَتھ منٛز، یہِ چھِ صحیح روایت۔ یہِ روایت کیٛاہ چھِ؟ اَتھ منٛز تہِ آو وَننہٕ کہِ علمس منٛز اگر اکھ اِنسان ایکسٹرا کرِ حٲصِل، ہاں، یہِ چھُ زیادٕ افضل کَمہِ کھۄتہٕ؟ نوافلن منٛز ایکسٹرا کرنہٕ کھۄتہٕ، باقٕے عبادتن منٛز۔ آو سمجھ؟ وفي مراسيل الزهري، اور امام زہری صٲبنٮ۪ن مراسیلن منٛز چھُ، یعنی یِم چھِ مرسل روایت۔ مرسل کیٛاہ چھِ آسان؟ ضعیف۔ عن النبي صلى الله عليه وسلم، تَتھ منٛز کیٛاہ چھُ آمُت؟ فضل العالم على العابد 70 درجة۔ وَنان، عالمس ہسا چھِ عابدس پٮ۪ٹھ کۭژاہ فضیلت؟ 70 درجہٕ۔ ما بين كل درجتين مسيرة حذر جواد 100 عام۔ اور ہر دۄن درجن درمیان چھِ تیٖژاہ فاصلہٕ، یوٗتاہ اکھ انسان، یوٗتاہ اکھ کیٛاہ کرِ؟ تیز رفتار گُر 100 ؤرِیَس سفر طے کرِ۔ تۄہہِ سمجھ یِوان؟ وٕچھِو، یہِ حدیث کیٛاہ چھُ؟ یہِ چھُ ضعیف، لیکن ہیٚرِ کَنۍ کیٛاہ وٕچھ اَسہِ؟ رسول اللہ علیہ الصلوۃ والسلام فرموو، عالمہٕ سٕنٛز فضیلت چھِ عابدس پٮ۪ٹھ، یِتھ پٲٹھۍ میٲنۍ فضیلت چھِ تۄہہِ منٛز کیٛاہ؟ یعنی بٔنمہِ درجُک یُس صحابی آسہِ، یہِ چھُنہٕ تَتھ نِش کِہیٖنۍ، ہا؟ تَتہِ چھِ فضیلتٕے فضیلت۔ گوٚو ٹھیٖک، معنی چھُ اَتھ منٛز تہِ یعنی یَژھان تی وَنُن۔ والآثار الموقوفة عن السلف في هذا كثيرة جدا۔ اور یِم سلفن نِش چھِنہ آمٕتۍ موقوف آثار، یعنی یِم نہٕ مرفوع چھِ رسول اللہ علیہ الصلوۃ والسلام نِش کِہیٖنۍ، تِم چھِ سلفو کٔرمٕتۍ بیان، وَنان تِم تہِ چھِ واریاہ۔ فروي عن أبي هريرة وأبي ذر أنهما قالا: الباب، یہِ چھُ الباب اَتٮ۪ن، ہا؟ الباب، اَتھ چھُ گوٚمُت بابُن۔ وَنان، الباب يتعلمه الرجل أحب إلينا من 1000 ركعة تطوعا۔ اگر ہسا اکھ انسان اکھ باب ہیٚچھِ کُنہِ علمُک، یہِ ہسا چھُ زیادٕ اَسہِ پسند کَمہِ کھۄتہٕ، اگر یہِ 1000 رکعت پرِ نفل۔ گوٚو، یعنی اَمہِ تَل چھُ تران اَمہِ قولہٕ تَل فِکرِ کہِ یِم کوٗتاہ ٲسۍ علمَس کیٛاہ سمجھان؟ فضیلت۔ وخرجه ابن ماجه من حديث أبي ذر مرفوعا۔ وَنان امام ابن ماجہن چھُ یہِ اوٚنمُت مرفوع حدیث تہِ، یعنی رسول اللہ علیہ الصلوۃ والسلام ہُنٛد فرمان، لیکن سُہ چھُنہٕ صحیح، یعنی لیکن ابو ہریرہ صٲبن چھُ یہِ فرمومُت کہِ اگر ہسا علمُک اکھ باب یہِ ہیٚچھِ، یہِ چھُ بہتر 1000 رکعتو کھۄتہٕ، لیکن نفلو کھۄتہٕ، چھُنہ؟ یِم تہِ مہٕ ؤنِو أزکہِ پٮ۪ٹھ پرو نہٕ نفل کِہیٖنۍ، اَسہِ پزن سٲری چیٖز کرٕنۍ۔ وروي عن أبي الدرداء أنه قال، وَنان ابو الدرداء صٲبس نِش چھُ آمُت روایت کرنہٕ رضی اللہ عنہ، تِمو فرموو، مذاكرة العلم ساعة خير من قيام ليلة۔ أکِس ساعتس، أکِس گٲنٛٹس علمُک مذاکرٕ کرُن، ریویژن کرُن پانہٕ ؤنۍ، یہِ ہسا چھُ قیام اللیل کھۄتہٕ کیٛاہ؟ بہتر۔ ويروى عن أبي هريرة موقوفا: لأن أفقه ساعة أحب إلي من أن أحيي ليلة أصليها حتى أصبح۔ کہِ اگر بہٕ أکِس گٲنٛٹس فہم حٲصِل کرٕ، فقہ حٲصِل کرٕ، علم حٲصِل کرٕ، یہِ ہسا چھُ مےٚ زیادٕ پسند ییٚمہِ کھۄتہٕ کہِ بہٕ روزٕ راتس نٮ۪ماز پران صُبحس تام۔ اَمہِ کھۄتہٕ چھُ مےٚ پسند کہِ بہٕ کیٛاہ کرٕ، أکِس گٲنٛٹس علم حٲصِل۔ وعنه قال، اور یہِ تہِ چھُ آمُت، تِمو فرموو ابو ہریرہ صٲبن، لأن أعلم بابا من العلم في أمر أو نهي أحب إلي من 70 غزوة في سبيل الله۔ یعنی یہِ چھُ آمُت أکِس رِوایتَس منٛز کہِ ابو ہریرہ صٲب وَنان، اگر ہسا بہٕ علمُک اکھ باب ہیٚچھِ، یہِ ہسا چھُ مےٚ اَمہِ کھۄتہٕ پسند کہِ بہٕ لڑٕ کیٛاہ 70 غزوٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز۔ یعنی یِمو ساروی اقوالو تَل کیٛاہ چھُ غرض؟ کہِ علمس کۭژاہ فضیلت چھِ۔ وعن ابن عباس رضي الله عنه أنه قال: تذاكر العلم بعض ليلة أحب إلي من إحيائها۔ اگر رٲژ ہٕنٛدِس أڑِس حصس منٛز بہٕ علمُک مذاکرہ کرٕ بیٚیِس سۭتۍ، ہاں، علمس رِوایز کرٕ، یہِ ہسا چھُ مےٚ زیادٕ پسند کمہِ کھۄتہٕ بہٕ روزٕ رٲتۍ راتس ہُشارے، یعنی عبادتس منٛز۔ بس اگر علمس سۭتۍ بہٕ روزٕ، یہِ چھُ مےٚ زیادٕ پسند۔ اچھا، یِم تُہۍ بوزان چھِو نا ابن عباس صٲبٕنۍ روایت اور فلٲنۍ صحابی سٕنٛز روایت، یِم ٲسۍ علم تہِ کران حٲصِل اور نفلی عبادت تہِ، لیکن یِم ٲسۍ پتہٕ ونان کمپیرزن کہِ علم کٔرِو سا حٲصِل۔ وصح عن أبي موسى الأشعري رضي الله عنه أنه قال: لمجلس أجلسه من عبد الله بن مسعود أوثق في نفسي من عمل سنة۔ وَنان سۄ مجلس یَتھ منٛز بہٕ بیٚہوان اوسُس کٔمِس نِش؟ عبداللہ بن مسعود صٲبَس نِش، علمہٕ خٲطرٕ۔ وَنان سۄ چھِ مےٚ، تَتھ پٮ۪ٹھ چھُ مےٚ زیادٕ بھروسہٕ میٲنِس نفسَس منٛز اَکہِ ؤری کہِ عملہِ کھۄتہٕ۔ یعنی زیادٕ چھِ مےٚ ہُتھ پٮ۪ٹھ اُمید کہِ تَتھ دی مےٚ اللہ تعالیٰ گُتُل اجر۔ اَتہِ تَران فِکرِ کہِ علمَس کۭژاہ فضیلت چھِ آسان۔ وعن الحسن أنه قال: لأن أتعلم بابا من العلم فأعلمه مسلما أحب إلي من أن تكون لي الدنيا كلها أجعلها في سبيل الله۔ وَنان کہِ حسن بصری صٲب فرماوان، اگر ہسا بہٕ علمُک اکھ باب ہیٚچھناوَن، مےٚ نِش آسہِ علمُک اکھ باب، یعنی أڑ ہنا علمٕچ، بہٕ ہیٚچھناوَن سُہ کانٛہہ مُسلمان، یہِ چھُ مےٚ زیادٕ پسنٛد اَمہِ کھۄتہٕ کہِ مےٚ آسہِ سورُے دُنیا یُس بہٕ رۄب سٕنٛدِ وَتہِ منٛز خرچاوٕ۔ اگر کانٛہہ سورُے دُنیا خرچاوِ رۄب سٕنٛدِ وَتہِ منٛز، کوٗتاہ اجر مِلٮ۪س؟ یہِ وَنان، اگر بہٕ اکھ باب ہیٚچھناوَن یہِ علمُک، یہِ چھُ مےٚ زیادٕ پسنٛد اَمہِ کھۄتہٕ۔ تۄہہِ سمجھ، یِمن ٲس پتہ کہِ علمس کۭژاہ فضیلت چھِ آسان۔ وعنه قال، اور یہِ تہِ چھُ آمُت حسن بصری صٲبس نِش، فرمووُکھ، إن كان الرجل ليصيب الباب من العلم فيعمل به فيكون خيرا له من الدنيا وما فيها۔ کہِ اکھ شخص ہسا چھُ پٔزۍ پٲٹھۍ، اگر سُہ علمُک اکھ باب ہیٚچھِ، پتہٕ کرِ تتھ پٮ۪ٹھ عمل، یہِ ہسا گژھِ أمۍ سٕنٛدِ خٲطرٕ بہتر دُنیا کھۄتہٕ اور دُنیاہس منٛز یہِ چھُ تَمہِ کھۄتہٕ۔ لو كانت له فيجعلها في الآخرة۔ اگر أمِس سورُے دُنیا آسہِ ہا، یہِ کرِ ہا یہِ ٲخرتس منٛز خرٕچ، اَمہِ کھۄتہٕ چھُ بہتر یہِ ہیٚچھِ علمُک باب اور تتھ پٮ۪ٹھ کیٛاہ کرِ؟ کُس یہِ علم چھُ ہیٚچھُن عملہِ خٲطرٕ۔ اَتہِ تران فِکرِ علمٕچ فضیلت کۭژاہ ٲس یِوان۔ وعنه قال، اور بیٚیہِ چھُ آمُت یہِ تہِ حسن بصری صٲبس نِش، مداد العلماء ودم الشهداء مجرى واحد۔ وَنان علماہن ہٕنٛز میٖل یۄس چھِ آسان اور شہداہن ہُنٛد خوٗن یُس چھُ آسان، سُہ ہسا چھُ أکسٕے، یعنی اَکے طریٖقہٕ بہان، یعنی تِم چھِ ہِوُے۔ یہِ چھِ اصلس منٛز چھِ، گژھِ وٕچھُن، مفتاح دار السعادہس منٛز چھُ ابن القیم صٲب علمہٕ کِس فضیلتس منٛز وَنان کہِ، یعنی علماہو ہسا کوٚر پرٛانہِ زمانہٕ کیو ڈِسکس، زیادٕ گژھِ ہا شہیٖد سُنٛد خوٗن افضل کِنہٕ عٲلمہٕ سٕنٛز کیٛاہ میٖل؟ چھا ٹھیٖک؟ یہِ کوٚر تِمو ڈِسکس، یہِ چھُ ابن القیم صٲبن کوٚرمُت، وٕچھُن گژھِ سُہ۔ پتہٕ چھُ وَنان چھُ، یُتھُے أسۍ یہِ مسلہٕ چھِنہ ڈِسکس تہِ کران، اتھ منٛز تہِ کُس کرِ فٲصلہٕ؟ علمٕے۔ کرِ نا علمٕے اتھ منٛز فٲصلہٕ۔ وَنان امہِ تل تہِ چھِ تران فِکرِ کہِ علمسٕے چھِ فضیلت۔ کیازِ؟ اتھ مسلس منٛز تہِ چھِ بنہِ جج کُس آسہِ؟ علمٕے۔ اگر نہٕ کِہیٖنۍ آسہِ اتھ متعلق آمُت، أسۍ بیٚہمو خاموش، أسۍ وَنو اَسہِ چھَنہٕ پتہ۔ اگر آمُت آسہِ، سُے علمی کرِ فٲصلہٕ۔ گوٚو علم چھُ آسان حاکم، یہِ چھُنہٕ محکوٗم آسان، یعنی یہِ چھُ ہر کُنہِ بارس منٛز فٲصلہٕ کران۔ گوٚو اس لیے تِتھے پٲٹھۍ چھُ ییٚتہِ۔ وعنه، اور یِتھے پٲٹھۍ چھُ حسن بصری صٲبس نِش آمُت، ما من شيء مما خلق الله، وَنان چھُنہٕ کانٛہہ چیٖز یُس اللہ تعالیٰ ہن پٲدٕ کوٚر، أعظم عند الله في عظيم الثواب۔ ہاں، یہِ چھُنہٕ کانٛہہ چیٖز بوٚڑ اللہ تعالیٰ ہس نِش ثواب اعتبار من طلب العلم۔ کمہِ کھۄتہٕ؟ علم طلب کرنہٕ کھۄتہٕ۔ لا حج ولا عمرة ولا جهاد ولا صدقة ولا عتق۔ یعنی یِم نفلی حج اور عمرہ اور رۄب سٕنٛدِ وتہِ منٛز نیرُن اور صدقہٕ کرُن اور گردن آزاد کرٕنۍ، یِم نفلی یُتھُے یِم آسن، یعنی یِمو منٛز چھُنہٕ کٕہٕنۍ تہِ علمہٕ کِس فضیلتس واتان۔ ولو كان العلم صورة، اگر ہسا علمس کانٛہہ شکل آسہِ ہا، ظٲہری صورت آسہِ ہا، لكانت صورته أحسن من صورة الشمس والقمر والنجوم والسماء والعرش۔ وَنان تیٚلہِ ہسا آسہِ ہا اتھ ساروی مخلوٗقو منٛز بہتریٖن صورت۔ کتھ؟ علمس۔ کتھ ہِوِس علمس؟ علمِ شرعیس۔ تمام مخلوٗقو منٛز آسہِ ہا اتھ کیٛاہ تیٚلہِ؟ بہتریٖن صورت، اور سٲری آسان أتھۍ دوران پتہ کہِ أسی ہسا کرو یہِ حٲصِل، یہِ بہتریٖن صورت۔ قال الزهري، امام زہری فرمان، تعلم سنة أفضل من عبادة 200 سنة۔ وَنان أکِس ؤریَس علم ہیٚچھُن، یہِ چھُ افضل 200 ؤرین ہٕنٛدِ عبادتہٕ کھۄتہٕ، نفلی عبادتہٕ کھۄتہٕ۔ أکِس ؤریَس اگر یہِ علم ہیٚچھِ۔ وٕنکیٚس چھُ کیٛاہ ہُتہِ شِرپوٗرِ چھُنہ تۄہہِ 10 رٮ۪تَن ہُنٛد کیٛاہ عربِک کورس، کٔرۍتو أسۍ 10 رٮ۪تَن ہُنٛد عربِک کورس چھُ کَرُن، اللہ تعالیٰ کوٗتاہ، ییٚلہِ نیت اَسہِ صحیح آسہِ۔ تۄہہِ منٛز کٔرِو نا تُہۍ ایڈمِشن کِنہٕ کِہیٖنۍ؟ چھُنہ کَرٕنۍ تَتھ منٛز، اِنشاء اللہ کیٛاہ چھِ وَنان؟ بٔلۍ بٔلۍ چھِ وَنان اِنشاء اللہ۔ وَنان پٔزۍ پٲٹھۍ۔ یِتھ پٲٹھۍ تُہۍ ؤنِو بَتہٕ کھیوٚو ہیٚرِ کَنۍ، ہا، دالہِ سۭتۍ، بیٚیہِ ناٹہِ پھٔلِس سۭتۍ، ہا؟ گوٚژھ ٹھیٖک، کھیوٚو نا تۄہہِ بَتہٕ، کوٗتاہ مۄکلوو تۄہہِ بَتہٕ کھٮ۪تھ؟ اللہ تعالیٰ کٔرِنو برکت، رۄب دِیِن شرٛپَن پاے، ہا؟ گوٚژھ ٹھیٖک، کھٮ۪ن تہِ چھُنہ ضوٚرَتھ، تیٚلے چھِ أسۍ کھڑا، ہا؟ رۄبَن چھُ یہِ سبب تھوٚومُت، بہرحال برکت کَرَن وول چھُ اللہ تعالیٰ۔ گوٚژھ یہِ تَتھ منٛز گژھِ رجسٹریشن کَرٕنۍ، ہا؟ سُہ ما چھُ زیادٕ دوٗر، چھُنہ نزدیٖکٕے ییٚتھی۔ اچھا، وقال الشافعي، اور امام شافعی فرماوان۔ اچھا، قال الثوري، نہ، وُنہِ چھُ اَسہِ ہیوٚرُے، ہاں؟ وقال سفيان الثوري وأبو حنيفة رحمهما الله۔ وَنان أسۍ، سفیان الثوری اور ابو حنیفہ، امام سفیان الثوری، امام ابو حنیفہ رحمہم اللہ وَنان، ليس بعد الفرائض أفضل من طلب العلم۔ فرائضو پتہٕ نسا چھُنہٕ طلب علم کھۄتہٕ بیٚیہِ کانٛہہ چیٖز افضل۔ وقال الثوري، سفیان الثوری فرماوان، لا نعلم شيئا من الأعمال أفضل من طلب العلم والحديث لمن حسنت فيه نيته۔ أسۍ چھِنہٕ زانان کٕہٕنۍ تہِ عمل یۄس افضل آسہِ ہا علم اور حدیث طلب کرنہٕ کھۄتہٕ، مگر کٔمِس شخصس خٲطرٕ؟ ییٚمۍ سٕنٛز نیت صحیح آسہِ۔ قيل له وأي شيء النية فيه؟ ہے، اتھ منٛز کیٛاہ چھِ نیت أکِس انسانس کرٕنۍ؟ قال يريد الله والدار الآخرة۔ یہِ گژھِ اُمید، یہِ ارادٕ اتھ منٛز کرُن اللہ تعالیٰ سُنٛد اور بیٚیہِ ٲخرتُک۔ مےٚ ہسا گژھِ اللہ تعالیٰ رٲضۍ اور بیٚیہِ گژھٮ۪م ٲخرت، یعنی جنت حٲصِل۔ تۄہہِ سمجھ یِوان؟ وقال الشافعي، یِم چھِ بٔڑۍ بٔڑۍ شخصیت چھِنہ۔ امام شافعی فرماوان، طلب العلم أفضل من صلاة نافلة۔ تہٕ علم طلب کرُن ہسا چھُ افضل نفل نمازِ کھۄتہٕ۔ ورأى مالك بعض أصحابه يكتب العلم۔ وٕچھِو تُہۍ وۄنۍ، زبردست کتھ چھِ یہِ تہِ۔ یہِ آو نا أزِکۍ پٲٹھۍ، ییٚلہِ تٔمۍ وَنیو تِمن سبحان اللہ پٔرِو تہٕ الحمدللہ پٔرِو۔ وَنان امام مالک صٲبن وٕچھ پننیو شاگردو منٛز اکھ، سُہ اوس لیکھان علم، ثم تركه، پتہٕ ترٛوو أمۍ یہِ أتھی پیٖنتِس کھنٛڈس، وقام يصلي، یہِ گوٚو نٮ۪ماز پرنہٕ خٲطرٕ۔ نفلی نٮ۪ماز حض، مثال مشورٕ، أمۍ بہٕ پرٕ نفلس زٕ رکعت۔ فقال، امام مالک صٲبن ووٚن، عجبا لك، ووٚنُس، ژےٚ پٮ۪ٹھ چھُ تعجب۔ ما الذي قمت إليه بأفضل من الذي تركته؟ ما چھُ اتٮ۪ن نافیہ۔ سُہ چیٖز یوکُن ژٕ گوکھ، سُہ چھُنہٕ تَمہِ کھۄتہٕ افضل ییٚمہِ پٮ۪ٹھ ژٕ ووٚتھُکھ۔ ژٕ اوسُکھ افضل چیٖزس سۭتۍ، ژےٚ ترٛووُتھ یہِ أتھی، ژےٚ روٚٹُتھ اَمہِ کھۄتہٕ کم فضیلت وول چیٖز۔ بیٛاکھ گوٚو، اگر کانٛہہ اِنسان وَنہِ، بہٕ تھوٚکُس وۄنۍ، بہٕ کَڑٕ ہا کیٛاہ؟ بہٕ کَرٕ ہا بدل کانٛہہ عبادت ییٖتِس کالَس، ہاں، رۄبَس کَرٕ ہا دُعا اور باقٕے، سُہ گوٚو الگ۔ لیکن امام مالک صٲبَس نہ، یِم ٲسۍ سَنان اَمہِ اعتبار کہِ أسۍ کیٛازِ چھِ یہِ چیٖز کَران۔ وسئل الإمام أحمد، امام احمد صٲبَس آو سوال کرنہٕ رحمۃ اللہ علیہ، أيما أحب إليك، تۄہہِ کُس حض چھُو چیٖز زیادٕ کیٛاہ پسند؟ أن أصلي بالليل تطوعا أو أجلس أنسخ العلم، کہِ بہٕ روزٕ راتس نفلی نماز پران کِنہٕ بہٕ بیٚہمہٕ، بہٕ لیکھٕ کیٛاہ، بہٕ کرٕ کاپی، بہٕ لیکھٕ۔ قال إذا كنت تنسخ ما تعلم، کیٛاہ چھُ، أمر دينك فهو أحب إلي۔ اگر ژٕ لیکھکھ تہِ یہِ ژٕ ہیٚچھان چھُکھ دیٖن کہِ معاملہٕ منٛز، یہِ چھُ مےٚ زیادٕ پسند۔ یہِ چھُ مےٚ زیادٕ پسند۔ وقال أحمد أيضا، اور امام احمد فرماوان، العلم لا يعدله شيء، علمس برابر نسا چھُنہٕ بیٚیہِ نفلی عبادتو منٛزٕ کٕہٕنۍ تہِ۔ وقال المعافى بن عمران، كتابة حديث واحد أحب إلي من قيام ليلة، اکھ حدیث لیکھُن ہسا چھُ مےٚ زیادٕ پسند کمہِ کھۄتہٕ؟ پوٗرٕ راتس قیام کرنہٕ کھۄتہٕ۔ تۄہہِ سمجھ یِوان؟ ومما يدل على تفضيل العلم على جميع النوافل أن العلم يجمع جميع فضائل الأعمال المتفرقة۔ وَنان بیٚیہِ یُس چیٖز اَسہِ دلالت کران چھُ کہِ علمس ہسا چھِ فضیلت تمام نفلن پٮ۪ٹھ، کیازِ علم چھُ جمع کران تمام فضیلت۔ علمس منٛز چھِ تمام یِم الگ الگ فضیلت چھِ، تِم چھِ سارے کتھ منٛز؟ علمس منٛز جمع۔ وَنان فإن العلم أفضل أنواع الذكر، چھُنہ؟ علم کیٛاہ چھُ؟ ساروی کھۄتہٕ بہتریٖن ذِکرُک قٕسم۔ پوٚر نا اَسہِ اَمہِ برونٛٹھ؟ كما سبق تقريره، وهو أيضا أفضل أنواع الجهاد۔ اور علم چھُ رۄب سٕنٛدِ وَتہِ منٛز یُتھُے نیران چھُ اِنسان، تَمہِ کیو افضل قٕسمو منٛز کیٛاہ چھُ؟ علم۔ ويروى من حديث عبد الله بن عمرو، یہِ چھِ ضعیف روایت، ہاں؟ یعنی عبداللہ بن عمر صٲبَس نِش چھِ روایت، والنعمان بن بشير رضي الله عنه مرفوعا، إنه يوزن مداد العلماء بدم الشهداء فيرجح مداد العلماء۔ یہِ چھِ ضعیف۔ اگر یہِ صحیح روایت آسہِ ہا، تیٚلہِ گٔیو ہُتھ مسلس أتھی فٲصلہٕ۔ ٹھیٖک چھا؟ اَتٮ۪ن وَنان کہِ وزن ہسا یی کرنہٕ علماہن ہٕنٛدِ میٖلہِ اور شہداہن ہٕنٛدِس خوٗنس، اور زیادٕ وزن دار ہسا گژھِ علماہن ہٕنٛز میٖل۔ لیکن یہِ روایت چھِ ضعیف۔ یہِ روایت کیٛاہ چھِ؟ وخرج الترمذي من حديث أنس عن النبي صلى الله عليه وسلم أنه قال، یہِ چھِ صحیح روایت۔ فرمووُکھ، من خرج في طلب العلم فهو في سبيل الله حتى يرجع۔ یُس علم طلب کرنہٕ خٲطرٕ درٛاو، یہِ چھُ رۄب سٕنٛدِ وَتہِ منٛز، ییٖتِس کالس یہِ واپس۔ آو سمجھ؟ یہِ چھِ فضیلت اَمِچ، علم حٲصِل کرنہٕ خٲطرٕ یُس درٛاو۔ اور اَمہِ پتہٕ چھُ بیٛاکھ حدیث، إذا جاء الموت طالب العلم فهو شهيد۔ سیوٚد، یہِ چھُ، اگر ہسا موت یی أمِس طالبِ علمس اَتھ وَتہِ منٛز، یہِ ہسا چھُ کیٛاہ؟ شہیٖد۔ کیٛازِ؟ ہُتھ منٛز آو نا وَننہٕ، یہِ چھُ فی سبیل اللہ۔ اس لیے ییٚلہِ أمِس موت یی، کیٛاہ گژھِ تیٚلہِ؟ شہیٖد۔ لیکن بذات خود چھِ یہِ روایت ضعیف، لیکن معنی کیٛاہ چھُ اَتھ؟ صحیح۔ بوٗزِو، اَمہِ پتہٕ چھُ اَکھ طویل اثر معاذ بن جبل صٲبُن، وٕچھِو تُہۍ۔ وقال معاذ بن جبل، معاذ بن جبل فرماوان رضی اللہ عنہ، وَنان، تعلموا العلم، ہے علم ہیٚچھِو سا، فإن تعلمه لله حسنة، علم ہیٚچھُن اللہ تعالیٰ سٕنٛدِ خٲطرٕ یہِ ہسا چھِ نیکی، وطلبه عبادة، علم طلب کرُن چھِ عبادت، ومدارسته تسبيح، علم سٹڈی کرُن، اکھ أکِس سۭتۍ کیٛاہ بِہُن، یہِ ہسا چھِ تسبیح، والبحث عنه جهاد، اتھ منٛز ریسرچ کرُن، سرچ کرُن کانٛہہ چیٖز، یہِ کیٛاہ چھُ؟ رۄب سٕنٛدِ وَتہِ منٛز نیرُن۔ وتعليمه لمن لا يعلمه صدقة، سُہ ہیٚچھناوُن ییٚمِس نہٕ یہِ پَیی آسہِ، یہِ کیٛاہ چھُ؟ صدقہٕ۔ وبذله لأهله قربة، تِمن نِش یہِ خرچاوُن، تِمن واتناوُن یہِ علم، یِم اَمِکۍ اہل چھِ، یہِ کیٛاہ چھُ؟ یہِ چھُ قربہ، یہِ کرٮ۪س رۄبس قریب۔ کیٛازِ؟ لأن العلم سبيل منازل أهل الجنة، کیٛازِ علم ہسا چھِ جنتین ہٕنٛدٮ۪ن منازلن ہٕنٛز وتھ۔ اگر تُہۍ جنتس منٛز تھٔدۍ منازل چھِ یژھان چھِو، تتھ خٲطرٕ کیٛاہ چھُ کرُن؟ علم حٲصِل۔ وهو الأنيس في الوحدة، ییٚلہِ کُنُے زوٚن آسکھ، یہِ چھُے سکوٗن دِوان تتھ منٛز یہِ علم۔ والصاحب فی الغربہ، ییٚلہِ اجنبی آسکھ کُنہِ شہرس منٛز، یہِ چھُے تتھ منٛز سٲتھی بنان۔ والمحدث فی الخلوہ، ییٚلہِ خلوتس منٛز آسکھ، یہِ چھُے ژےٚ سۭتۍ کتھٕ کران، کتاب چھِ ژےٚ سۭتۍ کتھ کران، ٹیب چھُ ژےٚ سۭتۍ کتھ کران۔ ٹیب مطلب، یعنی یتھ نہٕ ویٖڈیو آسہِ چلان کِہیٖنۍ، تَمہِ ساتہٕ تہِ چھُنہ یہِ کران کَتھٕے کینٛہہ۔ والدلیل علی السراء، اور بیٚیہِ کیٛاہ چھُ یہِ؟ یہِ چھُے ژےٚ مسرت، خوشی چھُے ژےٚ، خوشیَن ہُنٛد گایِڈ چھُ یِہوٚے علم۔ والمعین علی الضراء، اور مُشکِلات اگر آسنٕے، تَتھ منٛز چھُ یہِ مددگار گژھان۔ والسلاح علی الاعداء، اور دُشمنن خلاف چھُ یِہوٚے ژےٚ کیٛاہ؟ بوٚڑ بارٕ، یعنی سلاح۔ کیٛاہ وَنو؟ ہتھیار۔ والزین عند الاخلاء، اور بیٚیہِ ہسا چھِ یہِ دوستن منٛز ییٚلہِ بِہِتھ آسکھ، یہِ چھے زیٖنت بنان چانہِ خٲطرٕ۔ ییٚلہِ ژٕ چونٛٹھ کھُلاوکھ، ژٕ چھککھ کیٛاہ؟ ہیٖرٕ تہٕ جواہرات اورٕ۔ ییٚلہِ نہٕ ژےٚ علمٕے آسہِ، ژٕ کیٛاہ وَنکھ؟ ژٕ وَنکھ یِہوٚے کۄکر دٔلیٖل۔ اور باقٕے کۄکرن ہسا کوٚر بیٚیِس کۄکرس سۭتۍ جنگ، ہُمِس ہسا ژھیٚنۍ زنٛگ، ہا؟ یہِ وَنہِ یِہوٚے۔ ییٚلہِ یہِ نتہٕ اگر أمِس علم آسہِ، کیٛاہ؟ أمِس گژھِ زیٖنت۔ ويرفع الله به أقواما فيجعلهم في الخير قادة وأئمة۔ اللہ تعالیٰ چھُ اَمہِ علمہٕ ذٔریعہٕ لُکن، کینٛہَن لُکن بُلند کران اور تِمن چھُ بناوان قائد اور تِمن چھُ بناوان امام۔ آوا سمجھ؟ تقتص آثارهم، یِہنٛدٮ۪ن فُٹ پرنٹسن پتہٕ پتہٕ چھُ یِوان پتہٕ پکنہٕ۔ ويقتدى بفعالهم، یہِ چھُ تِمن بناوان تیُتھ یہِ علم، پتہٕ چھِ تِہنٛدٮ۪ن کیٛاہ، یِم تِم کارنامہٕ چھِ کران، تِمن چھِ تتھ منٛز اقتدا یِوان کرنہٕ۔ وينتهى إلى رأيهم، اور علمہٕ وٲلۍ یِم آسان چھِ، یُس یہِ پتہٕ تِم راے دِن، لُکھ چھِ کیٛاہ گژھان؟ تُکنُے گژھان، اہن سا، ہے، فلٲنۍ عالمن ہسا ووٚن یِتھ پٲٹھۍ۔ ترغب الملائكة في خلتهم، اور فرشتہٕ چھِ تھاوان رغبت یِہنٛدِ دوستی ہٕنٛز، فرشتہٕ چھِ آسان یِہنٛز مجلس ژھانٛڈان۔ وبأجنحتها تمسحهم، اور فرشتہٕ پننیو پکھو سۭتۍ یِمن پھش آسان دِوان۔ ويستغفر لهم كل رطب ويابس وحيتان البحر وهوامه، اور یِہنٛدِ خٲطرٕ چھِ مغفرت آسان منٛگان تمام ہوٚکھ چیٖز تہٕ اوٚدُر چیٖز، اوٚدُر چیٖز تہٕ ہوٚکھ چیٖز، اور سمندر چہِ گاڈٕ اور باقٕے یِم کیٚمۍ کرٛیٖل آسان چھِ۔ وسباع البر وأنعامه، یِم دٔرِنٛدٕ آسان چھِنہ شِکٲری جانور، تِم تہِ آسان یِہنٛدِ خٲطرٕ دُعا منٛگان۔ ہاں، اور بیٚیہِ یِم چاروٲے تہِ آسان، تِم تہِ۔ لأن العلم حياة القلوب من الجهل، کیٛازِ علم ہسا چھِ جہالت نِش دِلن دِوان زندگی۔ ومصابيح الأبصار من الظلم، انہِ گٹیو منٛز چھِ یہِ چشمن ہُنٛد گاش۔ وقوة الأبدان من الضعف، علمہٕ سۭتۍ چھُ کیٛاہ؟ بدنن کیٛاہ گژھان؟ بدنن ہٕنٛز کمزوری قوت یِوان، یعنی اتھ منٛز چھِ قوت گژھان پٲدٕ۔ ويبلغ بالعبد في العلم منازل الأخيار والأبرار والدرجات العلى في الدنيا والآخرة۔ اور یُس یہِ بندٕ آسان چھُ، اتھ چھُ یہِ علمہٕ ذٔریعہٕ، علم چھُ أمِس واتناوان کیٛاہ؟ بہتریٖن شخصن اور نیکوکارن اور تھدٮ۪ن درجاتن تام چھُس واتناوان دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ والتفكر فيه يعدل الصيام، اگر علمس منٛز کانٛہہ غور و فکر کرِ، سُہ ہسا چھُ روزن برابر، زن تہِ أمۍ نفلی روزٕ تھاوِ۔ ومدارسته تعدل القيام، علم اگر سٹڈی کرِ، بیٚیہِ سۭتۍ بیٚہہِ، پرناوِ، پرِ پرناوِ، یہِ ہسا چھُ قیامس برابر، زن تہِ أمۍ راتس قیام کوٚر۔ وبه توصل الأرحام، علمہٕ ذٔریعہٕ چھِ رحمٕے رشتہٕ یِوان جوڑنہٕ۔ ییٚلہِ یہِ علم حٲصِل کرِ، مےٚ کُس کُس رشتہٕ چھُ جوڑُن، یہِ چھُ پتہٕ، چھُنہ علمہٕ سۭتی گژھان حٲصِل۔ ويعرف الحلال من الحرام، اَمے ذٔریعہٕ چھُ حلال تہٕ حرام گژھان کیٛاہ؟ الگ الگ۔ وهو إمام العمل، وَنان علم ہسا چھُ عملہِ ہُنٛد کیٛاہ؟ امام۔ والعمل تابعه، عمل چھِ اَمِچ تابع۔ چھُنہ گۄڈٕ گژھِ علم اَمیُک آسُن، پتہٕ کیٛاہ چھِ تَتھ پٮ۪ٹھ کرُن؟ يلهمه السعداء، یہِ علم چھُ یِوان دِنہٕ سعادت مندن۔ ويحرمه الأشقياء، بدبخت چھِ اَمہِ نِش محروٗم یِوان تھاونہٕ۔ وۄنۍ ؤنۍ تو تُہۍ پانہٕ، أسۍ کیٛاہ یَژھان چھِ بَنُن؟ سعادت مند۔ اس لیے تَمہِ خٲطرٕ کیٛاہ چھُ کَرُن؟ علم کَرُن حٲصِل، رۄبَس علم منٛگُن۔ ٹھیٖک چھا؟ وَنان رواه ابن عبد البر، وَنان ابن عبد البر چھُ کَران یہِ رِوایت، وَنان به يعرف الله ويعبد، اَمے ذٔریعہٕ چھُ اللہ تعالیٰ یِوان پرزناونہٕ اور عبادت چھِس یِوان کرنہٕ۔ وبه يمجد ويوحد، اَمے ذٔریعہٕ چھِ رۄب سٕنٛز بُزرگی یِوان بیان کرنہٕ اور رۄب یِوان کُن ماننہٕ۔ ويرفع الله بالعلم أقواما فيجعلهم قادة وأئمة للناس يقتدون بهم ويرجعون إلى رأيهم۔ اللہ تعالیٰ چھُ اَمے علمہٕ ذٔریعہٕ کینٛہَن لُکَن کیٛاہ بُلند کران اور تِمَن بناوان چھُ ائمہ، امام بناوان، یِمَن ہٕنٛز پَتہٕ لُکھ اقتدا کران چھِ اور تِہِنٛدِ رایہِ کُن کیٛاہ گژھان چھِ۔ في كلام أكثر من هذا، یعنی پَتہٕ چھُ، یہِ چھُ وَنان کہِ ابن عبد البر صٲبَن چھُ اَمہِ کھۄتہٕ زیادٕ بیٚیہِ کلام اَتھ ذِکر کوٚرمُت۔ وقد روي هذا مرفوعا من حديث أبي هريرة، یہِ چھُ آمُت مرفوعاً تہِ ذِکر کرنہٕ، یعنی یہِ ہسا چھُ رسول اللہ علیہ الصلوۃ والسلام فرمومُت، لیکن سُہ چھُنہٕ صحیح، سُہ چھُ بالکل یعنی موضوع۔ وَنان ومما يدل على تفضيل العلم على العبادة، وَنان سُہ چیٖز یُس دلالت کران چھُ کہِ علمس چھِ فضیلت کتھ پٮ۪ٹھ؟ عبادتس پٮ۪ٹھ۔ قصة آدم، کٔمۍ سُنٛد قصہٕ؟ آدم علیہ الصلوۃ والسلام سُنٛد قصہٕ۔ فإن الله تعالى إنما أظهر فضله على الملائكة بالعلم، اللہ تعالیٰ ہن کوٚر فضیلت ظٲہِر فرشتن برونٛٹھ کنہِ کِتھ پٲٹھۍ؟ آدم علیہ الصلوۃ والسلام سٕنٛز علمہٕ ذٔریعہٕ۔ حيث علمه أسماء كل شيء، کیازِ اللہ تعالیٰ ہن ہیٚچھنوو آدم علیہ الصلوۃ والسلام تمام چیٖزن ہٕنٛدۍ ناو۔ واعترفت الملائكة بالعجز عن معرفة ذلك، اور فرشتو کوٚر اعتراف کہِ أسۍ چھِ اَمہِ نِش عاجز، ووٚنُکھ سبحانك لا علم لنا إلا ما علمتنا۔ فلما أنبأهم آدم بالأسماء ظهر حينئذ فضله عليهم۔ ییٚلہِ آدم علیہ الصلوۃ والسلامن دِژ نا تِمن خبر ناون ہٕنٛز، تِمن گٔے فضیلت ظٲہِر کٔمۍ سٕنٛز؟ آدم علیہ الصلوۃ والسلام سٕنٛز۔ وقال عز وجل، اور ربن فرمو، الم اقل لکم انی اعلم غیب السماوات والارض، کیٛاہ مےٚ ووٚنمو نا تۄہہِ گۄڈَے، بہٕ چھُس زانان آسمانن زٔمیٖنن ہُنٛد غیب، واعلم ما تبدون وما کنتم تکتمون، اور بہٕ چھُس تہِ تہِ زانان یہِ تۄہہِ ظٲہِر کوٚروٕ اور یہِ کینٛژھا تۄہہِ چھُپٲوِتھ تھوٚوُ۔ کمن چھُ فرماوان رب؟ فرشتن۔ ونان، وذکر طائفة من السلف، ونان سلفو منٛز ووٚن أکۍ جماعتن، ان الذی کتموہ، ونان ربن فرموو، بہٕ چھُس تہِ تہِ زانان یہِ تۄہہِ چھُپووُ۔ ونان یہِ تِمو چھُپوومُت اوس أنٛدٕرۍ کِنۍ، یعنی یہِ نہٕ تِمو کوٚر ظٲہِر کِہیٖنۍ تہِ، تِم ٲسۍ ونان، انہم قالوا فی انفسہم، تِمو ووٚن أنٛدٕرۍ کِنۍ، لن یخلق اللہ خلقا الا نحن اکرم علیہ منہ۔ تِم ٲسۍ ونان کہِ رب یتھ تہِ مخلوٗقس بناوِ، أسۍ آسو تِمو کھۄتہٕ تھٔدۍ۔ ٹھیٖک چھا؟ ربن ووٚنُکھ، مےٚ چھِ تُہُنٛد ظٲہِر تہِ پتہ اور تُہُنٛد یُس تۄہہِ چھُپٲوِتھ تھوٚوُ، سُہ تہِ چھُ مےٚ پتہ۔ گوٚو اتٮ۪ن کیٛاہ توٚر فِکرِ؟ یعنی اتٮ۪ن توٚر فِکرِ، آدم علیہ الصلوۃ والسلام سٕنٛز فضیلت کِتھ پٲٹھۍ کٔر ربن ظٲہِر؟ علمہٕ ذٔریعہٕ۔ ومما يدل على فضل العلم أن جبرائيل عليه السلام إنما فضل على الملائكة المشتغلين بالعبادة بالعلم الذي خص به۔ یہِ تہِ چھِ علمٕچ فضیلت، یہِ تہِ چھِ کران علمہٕ کِس فضیلتس پٮ۪ٹھ دلالت کہِ جبریل علیہ الصلوۃ والسلامس چھِ باقین فرشتن پٮ۪ٹھ فضیلت کِتھ پٲٹھۍ حٲصِل، یِم عبادتس سۭتۍ مشغوٗل آسان چھِ علمہٕ ذٔریعہٕ۔ فإنه صاحب الوحي الذي ينزل به على الأنبياء۔ یہِ ہسا چھُ وحی ہُنٛد صاحب، چھُنہ؟ وحی کُس والان چھُ؟ جبریل علیہ الصلوۃ والسلام، یُس سُہ انبیاہن تام وسان اوس۔ گوٚو اَمی ذٔریعہٕ گٔے جبریل علیہ الصلوۃ والسلامس فرشتن پٮ۪ٹھ فضیلت حٲصِل، چھُنہ؟ وكذلك خواص الرسل، یِتھے پٲٹھۍ یِم پیغمبرو منٛز یِم خاص چھِ، انما فضلوا على غيرهم من الانبياء، تِمن تہِ آیہِ باقین انبیاہن پٮ۪ٹھ فضیلت دِنہٕ، ہاں، علیہم السلام، بمزید العلم المقتضی لزیادة المعرفة بالله والخشية له۔ کمہِ ذٔریعہٕ گٔے؟ یِم اولو العزم پیغمبر چھِ، تِمن کِتھ پٲٹھۍ فضیلت باقین پٮ۪ٹھ؟ تِمن چھِ کیٛاہ آمٕژ؟ زیادٕ زیادٕ معرفت، یعنی زیادٕ زیادٕ علم آمُت دِنہٕ، ییٚمہِ سۭتۍ تِمن رۄبہٕ سٕنٛز زیادٕ معرفت اور رۄبہٕ سٕنٛز زیادٕ خشیت چھِ۔ گوٚو انبیاہن منٛز تہِ یُس درجات چھِ، تتھ منٛز تہِ کیٛاہ چھُ؟ تتھ منٛز تہِ چھُ علمٕے سبب۔ ولهذا وصف الله تعالى محمدا صلى الله عليه وسلم في كتابه ومدحه بالعلم الذي اختصه به۔ توے کٔر اللہ تعالیٰ ہن محمد صلی اللہ علیہ وسلمن ہٕنٛز وصف بیان کِتھ پٲٹھۍ؟ یعنی پننہِ کتابہِ منٛز اور تعریف کٔرنکھ علمہٕ ذٔریعہٕ۔ رۄبن حض ہیٚچھنٲیِو تُہۍ، چھُنہ؟ اور بیٚیہِ کٔر، یعنی تَمہِ علمہٕ ذٔریعہٕ یُس اللہ تعالیٰ ہن ییٚمہِ ذٔریعہٕ تِم خاص کٔرۍ۔ وامتن به عليه في مواضع كثيرة۔ اور رۄبن کوٚر کیٛاہ؟ پننہِ مِنتُک اظہار واریاہن جاین کہِ یا رسول اللہ علیہ الصلوۃ والسلام، مےٚ حض چھو تۄہہِ پٮ۪ٹھ یِم نعمتہٕ عطا۔ وأمره أن يعلمه لأمته۔ اور بیٚیہِ دیُتنکھ حُکُم کہِ یہِ ہیٚچھنٲیوُن کۄس؟ اُمت پنٕنۍ۔ آو سمجھ؟ ونان، فأول ما ذكره بالعلم وبتعليمه في قصة إبراهيم۔ ونان، گۄڈٕنیتھ ییٚتٮ۪ن اللہ تعالیٰ ہن ذِکر کٔرۍ محمد صلی اللہ علیہ وسلم، سُہ کتٮ۪ن گوٚو؟ یعنی ییٚمہِ ساتہٕ، یعنی علمہٕ ذٔریعہٕ اور تعلیٖم ذٔریعہٕ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس قصہٕ وِزِ، سورہ بقرہس منٛز، حين دعا ربه لأهل البيت، بیت الحرام۔ ییٚلہِ ابراہیم علیہ الصلوۃ والسلامن بنوو نا بیت اللہ، تہٕ تٔمۍ کوٚر پتہٕ دُعا اتہِ کٮ۪ن لُکن، ووٚنُن، أن يبعث فيهم رسولا منهم۔ رۄبا، یِمن منٛز سوٗزٮ۪ن کیٛاہ؟ اکھ رسول۔ يتلو عليهم آياته ويزكيهم، سُہ پرِ چانہِ آیات یِمن پٮ۪ٹھ اور بیٚیہِ کرِ یِمن کیٛاہ؟ پاک۔ ويعلمهم الكتاب والحكمة، اور بیٚیہِ ہیٚچھنایہِ یِمن کِتاب تہٕ بیٚیہِ کیٛاہ؟ حکمت۔ ثم امتن علينا بأن بعث فينا رسولا منا۔ امہِ پتہٕ چھُ اللہ تعالیٰ اسہِ پٮ۪ٹھ کران پننہِ نعمتُک ذِکر کہِ مےٚ ہسا سوٗز تۄہہِ منٛز کیٛاہ؟ پیغمبر، وهو محمد صلى الله عليه وسلم بهذه الصفة۔ یُس ابراہیم علیہ الصلوۃ والسلامن دُعا اوس کوٚرمُت، سُے پیغمبر ہسا سوٗز مےٚ۔ فقال تعالى، لقد من الله على المؤمنين إذ بعث فيهم رسولا من أنفسهم۔ اللہ تعالیٰ ہن تھٲو مِنت مومنن پٮ۪ٹھ، ییٚلہِ تِمن منٛز پیغمبر کوٚرُن مبعوث تِموٕے أنٛدرٕ، يتلو عليهم آياته، سُہ چھُ تِمن آیات کران تلاوت، ويزكيهم، بیٚیہِ چھُکھ پاک کران، ويعلمهم الكتاب والحكمة، اور بیٚیہِ چھُکھ ہیٚچھناوان کِتاب تہٕ بیٚیہِ حکمت۔ وإن كانوا من قبل لفي ضلال مبين، اگرچہ یِم امہِ برونٛٹھ یِم لُکھ کتھ منٛز ٲسۍ؟ واضح گمرٲہی منٛز۔ آو تۄہہِ سمجھ؟ گوٚو رۄبن کیٛاہ کوٚر ذِکر؟ رۄبن کوٚر ذِکر کہِ سُہ چھُو تۄہہِ ہیٚچھناوان سُہ پیغمبر، یُس اللہ تعالیٰ ہن تِم علم ہیٚچھنٲے، سُہ چھُو تۄہہِ سُہ کیٛاہ ہیٚچھناوان۔ وأول ما أنزل على محمد صلى الله عليه وسلم ذكر العلم وفضله۔ ونان گۄڈٕنیتھ یُس یہِ آو نا نازل کرنہٕ رسول اللہ علیہ الصلوۃ والسلام پٮ۪ٹھ وحی، سُہ تہِ کیٛاہ اوس؟ تتھ منٛز تہِ اوس علمُک ذِکر اور علمٕچ فضیلت۔ رۄبن فرمو، اقرأ باسم ربك الذي خلق۔ پٔرِو پننِس رۄبہٕ سٕنٛدِ ناوٕ ذٔریعہٕ، پرٛٮ۪تھ ناوٕ ذٔریعہٕ ییٚمۍ پٲدٕ کوٚر۔ خلق الإنسان من علق۔ ییٚمۍ اِنسان کوٚر پٲدٕ کَمہِ نِش؟ علق نِش۔ اقرأ وربك الأكرم۔ پٔرِو، تُہُنٛد رۄب چھُ ساروی کھۄتہٕ باعزت۔ الذي علم بالقلم۔ ییٚمۍ قلمہٕ ذٔریعہٕ تعلیٖم دِژ۔ علم الإنسان ما لم يعلم۔ تٔمۍ ہیٚچھنوو اِنسان تی یہِ نہٕ اِنسان زانان اوس۔ آو نا اَتٮ۪ن علمٕچ فضیلت؟ رۄبن کیٛاہ کوٚر؟ رۄبن کوٚر پننیو نعمتو منٛز کیٛاہ ذِکر؟ یعنی علم ہسا ہیٚچھنٲیِو تُہۍ اللہ تعالیٰ۔ آو سمجھ؟ وامتن على محمد صلى الله عليه وسلم بالعلم في مواضع۔ اور بیٚیہِ کوٚر اللہ تعالیٰ ہن پننہِ نعمتُک اظہار کتھ منٛز؟ واریاہن جاین امہِ علمٕچ کہِ نعمتُک ذِکر کتٮ۪ن؟ محمد صلی اللہ علیہ وسلمن متعلق واریاہن جاین۔ كقوله تعالى، وأنزل الله عليك الكتاب والحكمة وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما۔ رۄب فرماوان، رۄبن حض کوٚر تۄہہِ کُن نازل کتاب تہٕ حکمت، اور رۄبن حض ہیٚچھنٲونو تُہۍ تہِ، یتھ مُتعلق تُہۍ امہِ برونٛٹھ خبر ٲسِو تھاوان، اور رۄب سُنٛد فضل اوس تۄہہِ پٮ۪ٹھ واریاہ زیادٕ، رۄب سُنٛد فضل چھُ تۄہہِ پٮ۪ٹھ عظیٖم۔ تۄہہِ سمجھ یِوان؟ گوٚو اتٮ۪ن تہِ کمہِ ذٔریعہٕ کوٚر اللہ تعالیٰ ہن، کۄس نعمت کٔر ذِکر اللہ تعالیٰ ہن؟ علمٕچ نعمت۔ وَأَمَرَهُ أَن يَسْأَلَ رَبَّهُ أَن يَزِيدَهُ عِلْمًا۔ اور بیٚیہِ دیُت رۄبن حُکُم رسول اللہ علیہ الصلوۃ والسلامن، رۄبس مٔنٛگِو حض پننِس علمس منٛز زیادتی۔ وَقُلْ رَبِّ زِدْنِي۔ گوٚژھ یہِ ما وَنُن کہِ رۄبس مٔنٛگِو حض مالس منٛز زیادتی؟ کتھ منٛز آو وننہٕ زیادتی؟ علمس منٛز۔ اتہِ توٚر فِکرِ کہِ علمٕے چھُ افضل۔ وَكَانَ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ يَقُولُ: أَنَا أَعْلَمُكُمْ بِاللَّهِ وَأَشَدُّكُمْ لَهُ خَشْيَةً۔ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ ونان، بہٕ چھُس تۄہہِ منٛز ساروی کھۄتہٕ علم تھاوان رۄبس متعلق اور بہٕ چھُس ساروی کھۄتہٕ کھوژوُن کٔمِس؟ اللہ تعالیٰ ہس۔ آو سمجھ؟ وَامْتَنَّ اللَّهُ تَعَالَى عَلَيْنَا أَنْ بَعَثَ فِينَا هَذَا الرَّسُولَ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ۔ اللہ تعالیٰ چھُ اَسہِ پٮ۪ٹھ تہِ پننہِ نعمتُک اظہار کران کہِ مےٚ ہسا سوٗز تۄہہِ منٛز کیٛاہ؟ یہِ پیغمبر صلی اللہ علیہ وسلم، الَّذِي يُعَلِّمُنَا مَا لَمْ نَكُنْ نَعْلَمُ، یُس اَسہِ تہِ ہیٚچھناوان چھُ یہِ نہٕ أسۍ زانان ٲسۍ۔ وَأَمَرَنَا بِشُكْرِ هَذِهِ النِّعْمَةِ، رۄبن دیُت اَسہِ حُکُم کہِ اَمہِ نعمتُک کیٛاہ کٔرِو؟ شُکُر۔ كَمَا قَالَ تَعَالَى: كَمَا أَرْسَلْنَا فِيكُمْ رَسُولًا مِنْكُمْ يَتْلُو عَلَيْكُمْ آيَاتِنَا، یِتھ پٲٹھۍ اَسہِ تۄہہِ منٛز پیغمبر سوٗز، سُہ اوس سانہِ آیات تۄہہِ پٮ۪ٹھ تِلاوت کران، وَيُزَكِّيكُمْ، اور بیٚیہِ اوس سُہ پاک کران تۄہہِ، وَيُعَلِّمُكُمُ الْكِتَابَ وَالْحِكْمَةَ، اور سُہ اوس تۄہہِ کِتاب تہٕ حکمت ہیٚچھناوان، وَيُعَلِّمُكُمْ مَا لَمْ تَكُونُوا تَعْلَمُونَ، سُہ چھُ تۄہہِ تہِ ہیٚچھناوان سُہ پیغمبر یِم تُہۍ زانان ٲسِو۔ آوا سمجھ؟ فَاذْكُرُونِي أَذْكُرْكُمْ، اس لیے تُہۍ کٔرِو میون ذِکر، بہٕ کرو تُہُنٛد۔ وَاشْكُرُوا لِي وَلَا تَكْفُرُونِ، اَمہِ نعمتُک کٔرِو سا کیٛاہ؟ شُکُر گُزٲری کٔرِو، ناشُکری مہٕ کٔرِو۔ اس لیے کیٛاہ وَنان؟ وَأَخْبَرَ سُبْحَانَهُ، آوا سمجھ یہِ؟ رۄبن کوٚر اَمہِ نعمت اَتٮ۪ن تہِ علمُکُے ذِکر۔ وَأَخْبَرَ سُبْحَانَهُ أَنَّهُ إِنَّمَا خَلَقَ السَّمَاوَاتِ وَالْأَرْضَ وَنَزَّلَ الْأَمْرَ إِلَّا لِنَعْلَمَ بِذَلِكَ قُدْرَتَهُ وَعِلْمَهُ۔ وٕچھِو، اللہ تعالیٰ چھُ خبر دِوان، أسۍ چھِنہ وَنان، وَمَا خَلَقْتُ الْجِنَّ وَالْإِنسَ إِلَّا لِيَعْبُدُونِ۔ یہِ چھُنہ رۄب فرماوان سورہ جِنَس منٛز، سورہ ذاریاتَس منٛز۔ چھُنہ فرماوان، مےٚ بَنٲے نہٕ جِن تہٕ اِنسان مگر کَمہِ خٲطرٕ؟ عبادت خٲطرٕ۔ بیٚیہِ جایہِ چھُ رۄب فرماوان، رۄب چھُ خبر دِوان کہِ مےٚ ہسا بَنٲے یہِ زٔمیٖن تہٕ آسمان اور اَتھ منٛز کوٚرُم پَنُن حُکُم نازِل تاکہِ أسۍ زانو۔ یعنی رۄب چھُ اَسہِ دِوان خبر کہِ تُہۍ زٲنِو کہِ میٲنِس قُدرتَس مُتعلِق اور میٲنِس علمَس مُتعلِق۔ ٹھیٖک چھا؟ فَيَكُونُ دَلِيلًا عَلَى مَعْرِفَتِهِ وَمَعْرِفَةِ صِفَاتِهِ۔ یہِ زٔمیٖن آسمان بَنہِ دٔلیٖل، اَسہِ گژھِ رۄب سٕنٛز معرفت حٲصِل اور رۄب سٕنٛدٮ۪ن صِفاتَن ہٕنٛز معرفت حٲصِل۔ كَمَا قَالَ تَعَالَى: اللَّهُ الَّذِي خَلَقَ سَبْعَ سَمَاوَاتٍ۔ اللہ تعالیٰ ہسا چھُ سُہ، ییٚمۍ کٔژ آسمان بَنٲے؟ ستھ۔ تۄہہِ چھُ پتہ یہِ کیٛاہ چھُ؟ سورہ طلاقٕچ آیت چھِ یہِ۔ وَمِنَ الْأَرْضِ مِثْلَهُنَّ۔ اللہ تعالیٰ ہن بَنٲے ستھ آسمان اور بیٚیہِ بَنٲوِن زٔمیٖن تہِ تیٖتیٛاہ۔ کٔژ زٔمیٖن بَنٲوِن؟ ستھ۔ يَتَنَزَّلُ الْأَمْرُ بَيْنَهُنَّ۔ رۄب سُنٛد حُکُم چھُ کیٛاہ؟ یِمَن درمیان نازِل گژھان۔ پتہٕ چھُ رۄب فرماوان، کیٛازِ بَنٲوِن؟ تاکہِ تُہۍ زٲنِو، أَنَّ اللَّهَ قَدْ أَحَاطَ بِكُلِّ شَيْءٍ عِلْمًا۔ اللہ تعالیٰ ہسا چھُ سٲرسٕے چیٖزن احاطہٕ کٔرِتھ پننہِ علمہٕ ذٔریعہٕ۔ تۄہہِ سمجھ یِوان؟ وَمَدَحَ اللَّهُ فِي كِتَابِهِ۔ تۄہہِ آو سمجھ؟ گوٚو علمُک ذِکر کٔژَن جایَن چھُ اللہ تعالیٰ کران؟ نعمتُک ذِکر، علمچہِ نعمتُک ذِکر رسول اللہ علیہ الصلوۃ والسلام پٮ۪ٹھ۔ اَسہِ تہِ کران ذِکر کہِ تۄہہِ تہِ ہسا ہیٚچھنٲونو رسول اللہ علیہ الصلوۃ والسلام علم۔ رۄب وَنان کہِ آسمان زٔمیٖن بنوو مےٚ اَمہِ موٗجوٗب تاکہِ تُہۍ ہیٚچھِو، تۄہہِ لَگیو پتہ کہِ اللہ تعالیٰ سٕنٛدۍ صفاتن مُتعلق لَگیو پتہ۔ وَمَدَحَ اللَّهُ فِي كِتَابِهِ الْعُلَمَاءَ فِي مَوَاضِعَ كَثِيرَةٍ۔ اللہ تعالیٰ ہن چھِ پننہِ کِتابہِ منٛز علماہن کٔرمٕتۍ واریاہن جایَن تعریٖف۔ وَقَدْ سَبَقَ ذِكْرُ بَعْضِهَا، کینٛہَن ہُنٛد ذِکر گُزریو پتھ کُن۔ وَأَخْبَرَ أَنَّهُ إِنَّمَا يَخْشَاهُ مِنْ عِبَادِهِ الْعُلَمَاءُ وَهُمُ الْعُلَمَاءُ بِهِ۔ اور رۄبن دِژ خبر کہِ تٔمۍ سٕنٛدیو بندو منٛز ہسا چھِ اللہ تعالیٰ ہس کم کھوژان ساروی کھۄتہٕ زیادٕ؟ علماء۔ اور تِم کم چھِ؟ تِم کم علماء؟ العلماء بِهِ، یِمن رۄبس مُتعلق علم آسہِ۔ قال ابن عباس في قوله، ہاں، یِتھ پٲٹھۍ ابن عباس صٲب فرماوان، إنما يخشى الله من عباده العلماء چھےٚ نا آیت، رۄبس چھِ کھوژان بندو منٛز حقیٖقتاً کم؟ علماء۔ ابن عباس صٲب فرماوان، یعنی إنما يخافني من عبادي من عرف جلالي وكبريائي وعظمتي۔ ونان امیُک تفسیٖر چھُ یِہوٚے، میانیو بندو منٛز ہسا چھِ مےٚ کھوژان تِم، یِم میٲنۍ عظمت اور میون بجر زانان چھِ، یِم میانٮ۪ن صفاتن مُتعلق زانان، تِمنٕے چھُ میون ساروی کھۄتہٕ زیادٕ خشیت آسان۔ اس لیے فأفضل العلم العلم بالله، اس لیے ساروی کھۄتہٕ افضل علم کیٛاہ چھُ؟ رۄبس مُتعلق علم۔ وهو العلم بأسمائه وصفاته، سُہ کیٛاہ گوٚو؟ سُہ گوٚو رۄب سٕنٛدٮ۪ن ناوَن تہٕ صفاتن مُتعلق علم۔ وأفعاله التي توجب لصاحبها معرفة الله وخشيته ومحبته وهيبته وإجلاله وعظمته۔ تۄہہِ سمجھ یِوان کیٛاہ وَنان چھُ؟ افضل علم گوٚو، ساروی کھۄتہٕ افضل علم چھُ رۄبس مُتعلق علم۔ سُہ کُس علم چھُ؟ رۄب سٕنٛدٮ۪ن ناوَن تہٕ صفاتن مُتعلق علم۔ رۄب یِم ایکشنز کران چھُ، تتھ مُتعلق علم۔ یُتھُے أکِس اِنسانَس یہِ علم گژھِ نا حٲصِل، یہِ بناوان چھُ أمِس واجب، أمِس چھُ رۄب سٕنٛز معرفت حٲصِل گژھان، أمِس چھُ رۄب سٕنٛز خشیت حٲصِل گژھان، أمِس چھُ رۄب سُنٛد محبت گژھان حٲصِل، أمِس چھُ رۄب سُنٛد کیٛاہ؟ ہیبت گژھان، أمِس چھُ رۄب سُنٛد تعظیٖم گژھان پٲدٕ۔ والتبتل إليه، یہِ چھُ رۄبسٕے کُن دوران۔ یہِ چھُ سٲری باقٕے چیٖز پتھ کُن ترٛاوان۔ والتوکل علیہ، یہِ چھُ واجب أمِس پٮ۪ٹھ بناوان، یہِ چھُ رۄبسٕے پٮ۪ٹھ توکل کران۔ والرضا عنہ، یہِ چھُ رۄبس نِش رٲضۍ گژھان۔ والاشتغال بہ دون خلقہ، یہِ چھُ مشغوٗل روزان رۄبسٕے سۭتۍ، مخلوٗقس سۭتۍ چھُنہٕ یہِ مشغوٗل روزان کِہیٖنۍ تہِ۔ آو سمجھ؟ گوٚو ساروی کھۄتہٕ افضل علم چھُ یِہوٚے۔ کُس ہیوٗ؟ رۄبس متعلق علم آسُن۔ ويتبع ذلك العلم بملائكته وكتبه ورسله واليوم الآخر وتفاصيل ذلك۔ امہِ پتہٕ گوٚو دوٚیمہِ نمبرُک علم کُس؟ یعنی دوٚیمِس نمبرس پٮ۪ٹھ یُس یِوان چھُ، سُہ گوٚو فرشتن متعلق علم، پیغمبرن پٮ۪ٹھ علم، پیغمبرن متعلق علم، ٲخرت کِس دۄہس متعلق علم اور امِکۍ تفاصیل۔ اور امہِ پتہٕ والعلم بأوامر الله ونواهيه وشرائعه وأحكامه۔ امہِ پتہٕ گوٚو رۄب سٕنٛدٮ۪ن احکاماتن ہُنٛد علم، رۄبن کمن چیٖزن ہُنٛد حُکم دیُت، رۄبن کمن چیٖزن نِش منع کوٚر، شریعتس متعلق، احکامن متعلق۔ وما يحبه من عباده من الأقوال والأعمال الظاهرة والباطنة۔ اور یتھ متعلق علم کہِ رۄبس کم کم چیٖز چھِ پسند، عملو منٛز کیٛاہ کیٛاہ چیٖز چھُ رۄبس پسند، ظٲہری عملو منٛز، باطنی عملو منٛز۔ وما يكرهه من عباده من الأقوال والأعمال الظاهرة والباطنة۔ اور سانیو کتھو منٛز کۄس چیٖز چھِ اللہ تعالیٰ ہس پسند اور کیٛاہ چھُس کیٛاہ ناپسند۔ چھُنہ؟ اتھ متعلق گژھِ أکِس انسانس علم آسُن۔ ومن جمع هذه العلوم فهو من العلماء الربانيين العلماء بالله العلماء بأمر الله۔ ییٚمۍ ہسا یِم سٲری علم جمع کٔرۍ، سُے چھُ علماء ربانیینو منٛز۔ کیٛازِ؟ تٔمِس چھُ دۄنوَے قٕسمٕکۍ علم، رۄبس متعلق تہِ علم اور رۄب سٕنٛدٮ۪ن احکامن متعلق تہِ علم۔ آوا سمجھ؟ اس لیے امہِ پتہٕ وٕچھو، اکھ مِنٹ گٔژھِتھ، ہاں، کٔڑِو أکِس مِنٹس تھکھ۔ چھُنہ زیادٕ زیوٗٹھ سیشن۔